گۄلابن وٕچھن کر یار مدیٖنُک۔ بہٕ کرہس جان و دل قربان، وٕچھن کر یار مدیٖنُک۔ صلی اللہ علیک یا رسول۔ علیک یا حبیب۔ صلی اللہ علیک یا۔ ژٕ یِکھ نا سال سونُے یا محمد، مےٚ بلہِ ہن زوٗنہِ گرٛہُنُے یا محمد۔ وسلام علیک یا اللہ، صلی اللہ علیک یا وسلام علیک یا۔ بہٕ چھُس اکھ دِل ملوٗل داغدار چون، یہِ نَے یا محمد آر۔ اللہ صلی اللہ علیک یا۔ غمن اندر ژٕ چھُکھ غمخوار سون، یہِ نَے یا محمد۔ صلی اللہ علیک یا وسلام علیک یا۔ تھزر کوتاہ ژےٚ دیُتنَے ذاتِ پاکن، مُدُر کوتاہ وُچھُم گُفتار چونَے۔ وسلام علیک یا۔ اللہ صلی اللہ علیک یا۔ وسلام علیک یا۔ گوٚوُے عاشق خۄدا ودُہارُے، وُچھُن ییٚلہِ شوٗبوُن انہار چون۔ رسول اللہ۔ اللہ صلی اللہ علیک یا وسلام علیک یا۔ اللہ صلی اللہ علیک یا۔ وسلام علیک یا۔ کٔرۍ کٔرۍ پانو کیٛاہ چھُے حٲصِل؟ کٔرۍ کٔرۍ پانو کیٛاہ چھُے حٲصِل؟ روٗدُس غٲفِل صُبح و شام، روٗدُس غٲفِل صُبح و شام۔ بس گۄناہ گٲری کُن گوٚوُس مٲیِل، بس گۄناہ گٲری کُن گوٚوُس مٲیِل۔ روٗدُس غٲفِل صُبح و شام، روٗدُس غٲفِل صُبح و شام۔ ٲخٕر کیٛاہ کر تمہِ گٹہٕ کارے؟ ٲخر کیٛاہ کر تمہِ گٹہٕ کارے، ییٚتہِ وفادارے آسہِ نہٕ کانٛہہ، ییٚتہِ وفادارے آسہِ نہٕ کانٛہہ۔ ہا پانہٕ چھُکھ نہٕ بُتھ دیُن قٲبِل، ہا پانہٕ چھُکھ نہٕ بُتھ دیُن قٲبِل۔ روٗدُس غٲفِل صبح و شام، روٗدُس غٲفِل صبح و شام۔ معزز و حاضرین، بزرگان دین، نوجوان ساتھیو، ٹاٹھیو بچو، اوقاف ہذا، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاک اللہ و احسن الجزا۔ بہرحال، اللہ تبارک و تعالیٰ سُنٛد چھِ لاتعداد تعریف و تمہید سزاوار وحدہ لا شریک خدایس کُن، ییٚمۍ اللہ تبارک و تعالیٰ ہن اسہِ یتھ عظیم جامعس اندر، عظیم شبس اندر جمع گژھنُک توفیق کوٚرُن عطا۔ دعا کرو یہِ عرش والہِ رۄبا، یہِ شبِ برات بناو سانہِ خٲطرٕ باعث نجات، باعث رحمت، باعث مغفرت۔ یہِ ملاقات بناو سانہِ خٲطرٕ باعث نجات، باعث رحمت، باعث مغفرت۔ بیٚیہِ سُن کرو رہا درود و سلام، درود و رحمت بر ذات خیر الانام، سرور کائنات، تُہنٛد تہٕ میانہِ دِلُک قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمۍ سٕنٛدۍ أسۍ نام لیوا اُمتی چھِ اور گۄناہگار اُمتی چھِ، تِمن پٮ۪ٹھ ٲسِن کرو رہا درود و سلام، درود و رحمت۔ بہرحال، تُہۍ چھِو بخوبی زانان، آز چھُ ماہِ شعبانٕچ 15ہِم راتھ، یتھ أسۍ ونان چھِ شبِ برات۔ یُس شعبان المعظم چھُ رٮ۪تھ، ییٚتھۍ رٮ۪تس اندر چھِ اکھ عظیم راتھ کٔرمٕژ اسہِ عطا اللہ تبارک و تعالیٰ ہن، یتھ أسۍ ونان چھِ شبِ برات۔ امے حوالہٕ، امے شبِ برات کہِ وسیلہٕ سپدے أسۍ یتھ عظیم جامعس اندر جمع۔ نیت گژھِ تھاوٕنۍ یِہے کہ اللہ تبارک و تعالیٰ بنٲیِن یہِ شب سانہِ خٲطرٕ باعث نجات، باعث رحمت اور باعث مغفرت۔ بہرحال، نبی اکرم صلی اللہ علیہ وسلم فرمو شعبانس متعلق، حدیث مبارکہ کوٚر مےٚ خطبہ مسنونس اندر تلاوت۔ اللہ تبارک و تعالیٰ سُنٛد ٹوٹھ حبیب صلی اللہ علیہ وسلم چھُ فرماوان، رجب شہر اللہ، یُس ہسا ماہِ رجب چھُ، یُس شعبان المعظم برونٛٹھ اوس، امہِ برونٛٹھِم رٮ۪تھ، یتھ أسۍ ونان چھِ رجب، ماہِ رجب۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، رجب شہر اللہ، رجب ہسا چھُ اللہ تبارک و تعالیٰ سُنٛد رٮ۪تھ۔ شاباش۔ رجب ہسا چھُ اللہ تبارک و تعالیٰ سُنٛد رٮ۪تھ۔ و شعبان شہری، یُس یہِ چھُ شعبان المعظم، نبی اکرم صلی اللہ علیہ وسلم فرمو اتھ متعلق، و شعبان شہری، شعبان المعظم ہسا چھُ میون رٮ۪تھ۔ گوٚو اتھ رٮ۪تس دِژ نسبت پانس کُن کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کوٚرُکھ بیان، و رمضان شہری امتی، اور یُس یہِ ماہِ رمضان چھُ، یہِ ہسا چھُ میانٮ۪ن اُمتین ہُنٛد رٮ۪تھ۔ بیٚیِس حدیث مبارکس اندر کوٚر بیان کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، شہر رمضان شہر اللہ، فرمووُکھ، یُس ماہِ رمضان چھُ، ماہِ مبارک چھُ، یہِ ہسا چھُ پروردگار سُنٛد رٮ۪تھ۔ شاباش، یہِ ہسا چھُ پروردگار سُنٛد۔ و شہر شعبان شہری، یُس شعبان المعظم چھُ، شعبان المعظم چھُ، یہِ ہسا چھُ میون رٮ۪تھ۔ اتھ رٮ۪تس چھُ پانہٕ محبت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امی کرن بیان حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ فرماوان ییٚلہِ رجب اوس یِوان، ماہِ رجب اوس یِوان، کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دعا منگان پروردگارس، اللہم بارک لنا فی رجب و شعبان وبلغنا رمضان۔ اے عرش والہِ رۄبا، رجب تہٕ شعبان، یِمن دۄن رٮ۪تن کر اسہِ خٲطرٕ برکت، اسہِ کر برکتس نصیب مسلمانو۔ کُن نبی اکرم صلی اللہ علیہ وسلم ٲسۍ دعا منگان، اللہم بارک لنا فی رجب و شعبان وبلغنا رمضان۔ اسہِ کر ماہِ رجبس اندر، ماہِ شعبانس اندر رحمتُک نزول، وبلغنا رمضان، اور بیٚیہِ کر اسہِ ماہِ رمضان نصیبس، بیٚیہِ کر اسہِ ماہِ رمضان نصیبس مسلمانو۔ یہِ چھِ ماہِ شعبانٕچ فضیلت۔ گوٚو ترٛٮ۪ن حدیث مبارکن اندر کٔر ماہِ شعبانٕچ فضیلت بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، شعبان ہسا چھُ میون رٮ۪تھ۔ ترٛٮ۪نوٕنی حدیث مبارکن کٔر پانس کُن نسبت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امی کرن بیان حضرت ام سلمہ رضی اللہ تعالی عنہا کرن بیان، ما رأیت رسول اللہ، دپان مےٚ ہسا وُچھ کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم یصوم شہرین۔ مےٚ ہسا وُچھ نبی اکرم صلی اللہ علیہ وسلم ماہِ رمضان پتہٕ اگر زیادٕ کُنہِ رٮ۪تس روزدر روزان، وہ یہی ماہِ شعبان ہے۔ ماہِ رمضان پتہٕ اگر کُنہِ رٮ۪تس زیادٕ چھِ روزدر روزان، روزٕ تھاوان کائناتُک امام، سُہ ہسا اوس یِہوٚے ماہِ شعبان مسلمانو۔ گوٚو ثٲبت سپدیو، ماہِ شعبانس سۭتۍ چھُ پانہٕ محبت کران کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ امی کرن بیان زید بن ارقم رضی اللہ تعالی عنہ فرماوان، بہٕ گوٚوُس اکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، بہٕ گوٚوُس اکہِ دۄہ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس دربارس اندر اور عرض کوٚرُم، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛاہ چھِو ماہِ شعبانس اندر زیادٕ روزٕ تھاوان؟ شاباش، تُہۍ کیٛاہ چھِو ماہِ شعبانس اندر زیادٕ روزدر روزان؟ تُہۍ کیٛاہ چھِو ماہِ شعبانُک سورُے رٮ۪تھ داران یا رسول اللہ؟ امیُک وجہ چھُ کیٛاہ؟ امیُک بیک گراوُنٛڈ چھُ کیٛاہ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرماوان نبی اکرم صلی اللہ علیہ وسلم فرمووُس، اے اسامہ بن زید، ول بوز بیان کری کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس ول بوز، فرمونس ذالک شہر، یہِ چھُ سُہ شہر، شعبان المعظم چھُ سُہ شہر مسلمانو، یغفل الناس عنہ بین رجب و رمضان۔ فرمونس اے اسامہ بن زید، یہِ چھُ سُہ رٮ۪تھ یُس رجب تہٕ ماہِ رمضانس منٛز چھُ یِوان، معظم الشعبان۔ اتھ منٛز چھِ اکثر لُکھ غٲفِل گژھان۔ اتھ رٮ۪تس اندر چھِ اکثر لُکھ غٲفِل ورتاوان، سستی ورتاوان۔ اے اسامہ بن زید، ول بوز، یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس اندر چھِ تمام انسانن ہٕنٛدۍ نامہ اعمال یِوان اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر پیش کرنہٕ۔ سبحان اللہ۔ فرمونس یتھ رٮ۪تس اندر چھِ تمام انسانن ہٕنٛدۍ نامہ اعمال اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر یِوان پیش کرنہٕ مسلمانو۔ گوٚو ییٖژاہ تہِ اعمال أکۍ اِنسانن آسن ؤریَس کَرِمَژ، سورُے لِسٹ چھُ گژھان اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر پیش۔ مسلمانو، فرمونس، اے اسامہ بن زید، ول بوز، بہٕ ونے کیٛاہ چھُ بہٕ روزان کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم ماہِ شعبانس اندر روزدار۔ کیازِ کہِ تمام بندن ہٕنٛدۍ نامۂ اعمال چھِ یِوان اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر پیش کرنہٕ۔ مےٚ ووٚن، امہِ موٗجوٗب چھُس روزٕ تھاوان، امہِ موٗجوٗب چھُس روزدار روزان۔ بہٕ چھُس دپان، ییٚلہِ میون نامۂ اعمال یی پیش کرنہٕ، بہٕ گوٚژھُس آسُن روزدٔری ہٕنٛدِس حالتس اندر۔ بہٕ گوٚژھُس آسُن روزدٔری ہٕنٛدِس حالتس اندر۔ اے اسامہ بن زید، اَمے چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، وانا صائم، ییٚلہِ میون نامۂ اعمال اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر پیش یی کرنہٕ، وانا صائم، بہٕ گوٚژھُس آسُن تمہِ ساتہٕ روزدار۔ مسلمانو، یہِ چھِ ماہِ شعبانٕچ فضیلت، یہِ چھِ ماہِ شعبانٕچ عظمت۔ اَمے کرن بیان حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، حدیث مبارکس راوی، فرماوان، نبی اکرم صلی اللہ علیہ وسلم فرمو، اے عائشہ، ژےٚ چھیا پَے ماہِ شعبانس اندر کیٛاہ چھُ گژھان؟ یعنی ماہِ شعبانس اندر کۄس کٲم چھُ انجام دِوان ذاتِ پاکِ حضرت اللہ؟ فرمونس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھَنہٕ پَے کہِ ماہِ شعبانس اندر کیٛاہ چھُ گژھان۔ فرمونس، اے عائشہ، ول بوز، بوزنایہِ کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، اے عائشہ، یِمن تہِ ییٚمہِ دُنیا نیرُن آسہِ، مستقبلس اندر، یِنہٕ وٲلِس زمانس اندر، یِمن تہِ ییٚمہِ دُنیا نیرُن آسہِ، تِہُنٛد لِسٹ چھُ ییٚتہِ ماہِ شعبانس اندر تیار گژھان۔ تِہُنٛد لِسٹ چھُ ییٚتہِ ماہِ شعبانس اندر تیار گژھان، اے عائشہ۔ فرمونس، اَمے چھُ بیٚہوان کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم ماہِ شعبانس اندر روزدار۔ بہٕ چھُس دپان، ییٚلہِ مےٚ بُلایہِ پانس کُن پروردگار، وانا صائم، بہٕ گوٚژھُس آسُن روزدار۔ بہٕ گوٚژھُس آسُن روزن ہٕنٛدِس حالتس اندر۔ مسلمانو، گوٚو، یہِ چھِ ماہِ شعبانٕچ فضیلت، یہِ چھِ ماہِ شعبانٕچ عظمت۔ مسلمانو، کیازِ کہِ نبی اکرم صلی اللہ علیہ وسلم فرمو، یِمن یِنہٕ وٲلِس زمانس اندر مرُن آسہِ، یعنی یِم وۄنۍ ییٚمہِ پتہٕ معظم الشعبان پتہٕ مرن، 15مہِ شعبان پتہٕ مرن، تِہُنٛد لِسٹ چھُ گژھان ییٚتھۍ رٮ۪تس اندر تیار۔ مسلمانو، کٔمِس انسانس آسہِ مرُن، سُہ تہِ چھُ ییٚتھۍ اندر تیار گژھان۔ کٔمِس انسانس گژھِ خاندر، سُہ تہِ چھُ ییٚتھۍ اندر لیکھان پروردگار۔ سورُے چھُ گژھان ییٚتھۍ رٲژ اندر متعین۔ مسلمانو، کہِ أکِس انسانس سۭتۍ کُس معاملہٕ کرِ پروردگار، سورُے چھُ ییٚتھۍ رٲژ اندر شٲمِل کران ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ جل جلالہ۔ بہرحال، بہٕ اوسُس عرض کران کہِ شبِ برات، یہِ چھِ عظمت واجِنۍ راتھ۔ حضرت شیخ عبدالقادر جیلانی رحمت اللہ تعالی علیہ فرماوان، شبِ برات ہسا چھِ فرشتن ہٕنٛز عیٖد۔ شاباش۔ یِتھ پٲٹھۍ مسلمانن زٕ عیٖدٕ عطا چھِ کٔرمٕژ پروردگارن، یِتھ پٲٹھۍ مسلمانن زٕ عیٖدٕ چھِ عطا کٔرمٕژ پروردگارن زٔمیٖنس پٮ۪ٹھ، اکھ گٔے عیٖد الفطر، بیٚیہِ گٔے عیٖد الاضحیٰ۔ یِتھے پٲٹھۍ چھِ زٕ عیٖد اللہ تبارک و تعالیٰ ہن عطا کٔرمٕژ فرشتن مسلمانو۔ اکھ گٔے یِہوٚے شبِ برات اور بیٚیہِ گٔے شبِ قدر۔ یِمن کیازِ کَرِ اللہ تبارک و تعالیٰ ہن یِمے زٕ رٲژ عطا؟ کیازِ کہِ فرشتہٕ چھِ کران راتس عبادت، تِم چھِ شۄنٛگنہٕ نِش پاک مسلمانو، تِم چھِ آرام نِش پاک مسلمانو۔ گوٚو، یِم چھِ فرشتن ہٕنٛز زٕ عیٖدٕ۔ اَسہِ چھِ آسان عید الفطر، بیٚیہِ چھِ آسان عید الاضحیٰ، یتھ أسۍ ونان لۄکٕٹ عیٖد تہٕ بٔڑ عیٖد۔ مگر فرشتن کٔرۍ اللہ تبارک و تعالیٰ ہن زٕ عیٖدٕ عطا، اکھ گٔے شبِ قدر اور بیٚیہِ گٔے یِہوٚے شبِ برات۔ گوٚو، یِم تہِ فرشتہٕ اللہ تبارک و تعالیٰ ہن پٲدٕ کٔرۍ، تِمن چھِ آز عیٖد مسلمانو۔ تِم چھِ کران ہر وقتہٕ، ہر ساعتہٕ اللہ تبارک و تعالیٰ سٕنٛز عبادت۔ بہرحال، یِہوٚے شبِ برات، اتھ کرِ اللہ تبارک و تعالیٰ ہن پانٛژھ خصوٗصیات عطا۔ شاباش۔ کٔژ خصوٗصیات؟ پانٛژھ خصوٗصیات کرِ عطا اللہ تبارک و تعالیٰ ہن۔ ؤلِو بوٗزِو گۄڈٕنِچ خصوٗصیات۔ أول تفرق كل أمر حكيم فيها۔ گۄڈٕنِچ خصوٗصیات، گۄڈٕنِچ فضیلت کٔرٕس عطا پروردگارن۔ فرماوان، یتھ رٲژ اندر چھُ پرٛٮ۪تھ کانٛہہ حکمتٕچ کٲم دِوان انجام ذاتِ پاکِ حضرت اللہ۔ پرٛٮ۪تھ کانٛہہ حکمتٕچ کٲم دِوان انجام ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ جل جلالہ۔ یعنی حکمتٕچ کٲم گٔے یِہوٚے کہِ کٔمِس چھُ حجس گژھُن، کٔمِس چھُ یِنہٕ وٲلِس زمانس اندر عمرہس گژھُن، کٔمۍ سُنٛد نکاح سپدِ، کٔمِس کرِ پروردگار مالا مال، کٔمِس سوزِ پروردگار نوکری، کٔمِس سوزِ پروردگار روزگار۔ سُہ چھُ ییٚتھۍ رٲژ اندر یِوان متعین کرنہٕ۔ پرٛٮ۪تھ کانٛہہ حکمتٕچ کٲم، پرٛٮ۪تھ کانٛہہ رُت فٲصلہٕ چھُ ییٚتھۍ رٲژ اندر مقرر کران ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ دوٚیِم کوٚرُکھ بیان کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم کوٚرُکھ بیان عبادتس متعلق، کہِ یُس یتھ رٲژ اندر عبادت چھُ کران، یُس یتھ رٲژ اندر مسلمانو عبادت چھُ کران، نوافل چھُ پران، ؤلِو بوٗزِو تٔمِس کوٗت ثواب چھُ لیکھان نامۂ اعمال ذاتِ پاکِ حضرت اللہ۔ تٔمِس کوٗت ثواب چھُ لیکھان نامۂ اعمالس ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ یہِ بیان کوٚر کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، من صلى في هذه الليلة 100 ركعة أرسله الله إلى ملك 30۔ فرمووُکھ، ییٚمہِ یتھ رٲژ اندر، ییٚمہِ یتھ شبِ برٲژ اندر، ییٚمہِ یتھ عظیٖم شبس اندر 100 رکٲژ نماز کوٚر ادا، 100 رکٲژ نوافل پرن، تٔمِس چھُ 100 فرشتہٕ عطا کران پروردگار۔ سبحان اللہ۔ ییٚمہِ یتھ رٲژ اندر 100 رکٲژ نماز پوٚر مسلمانو، تٔمِس چھُ 100 فرشتہٕ سوزان ذاتِ پاکِ حضرت اللہ۔ سبحان اللہ کٔرِو مسلمانو۔ یِمن 100 فرشتن ہٕنٛز کٲم کیٛاہ چھِ آسان؟ ؤلِو بوٗزِو، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، 30 يبشرونه بالجنة۔ فرمووُکھ، 30 فرشتہٕ چھِ تِم یِم جنتٕچ خوشخبری بوزناوان۔ ترٛہ فرشتہٕ چھِ تِم مسلمانو، یِم چھِ جنتٕچ خوشخبری بوزناوان۔ فرماوان چھُس، اے مسلمانا، شبِ برٲژ اندر 100 رکعت نماز پرن والیا، ول بوز، جنتٕچ خوشخبری چھِ بوزناوان ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ جل جلالہ۔ وثلاثون یؤمنونہ من عذاب النار۔ فرمووُکھ، 30 فرشتہٕ چھِس خوشخبری بوزناوان، 30 فرشتہٕ چھِس خوشخبری بوزناوان مسلمانو۔ اے راتس 100 رکعت نماز ادا کرن والیا، راتس 100 رکعت نوافل پرن والیا، ژےٚ دیُتُے نجات ذاتِ پاکِ حضرت اللہ۔ ژےٚ دیُتُے نارِ جہنم نِش نجات کائناتٕکۍ پروردگارن۔ گٔے زٕ خوشخبری۔ ترٛیٚیِم کوٚر بیان کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ وثلاثون یدفعون عنہ آفات الدنیا۔ فرمووُکھ، 30 فرشتہٕ چھِ بیٚیہِ خوشخبری بوزناوان۔ اے راتس 100 رکعت نوافل ادا کرن والیا، خوشخبری چھِ بوزناوان پروردگار۔ یِم تہِ مصیبت یِنہٕ وٲلۍ ٲسۍ، یِم تہِ آفات یِنہٕ واجِنۍ آسہِ، تِمن نِش دیُتُے نجات پروردگارن۔ یعنی تِمن نِش دیُتُے نجات ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ وعشرة یدفعون عنہ مقادیح الشیطان۔ فرمونس، 10 فرشتہٕ کٔری پروردگارن عطا، یِم چھِ شیطان نِش شر نِش بچاوان۔ اگر شیطان حملہٕ کرِ، یِم 10 فرشتہٕ چھِ بچاوان اے انسانا۔ مگر یہِ انعام کٔمِس مسلمانو؟ ییٚمۍ راتس 100 رکعت نماز آسہِ ادا کوٚرمُت۔ ییٚمۍ راتس 100 رکعت نماز آسہِ ادا کوٚرمُت مسلمانو۔ ؤنِو، أسۍ چھا پران فرض؟ أسۍ چھِنہٕ فرض برابر ادا کران، پتہٕ کتہِ پرو راتس 100 رکعت نماز؟ امی ژجا شٲعرس کرٛٮ۪کھ نیٖرِتھ۔ فرمووُن، آوُس دُنیاہس ووُن ما توٚگُم، لۄکٹے لوٚگُم زٔمیٖنس گگُر۔ آوُس دُنیاہس ووُن ما توٚگُم، لۄکٹے لوٚگُم زٔمیٖنس گگُر۔ پاسِ ٲخر وۄتھُن ما توٚگُم، لۄکٹے لوٚگُم زٔمیٖنس گگُر۔ شٲعر کران بیان کہِ أکِس انسانس توٚگ نہٕ پاسِ ٲخرن وۄتھنُے۔ یہِ اوس شۄنٛگتھٕے، 10 بجہِ تام شۄنٛگ، 9 بجہِ تام شۄنٛگ، اور پتہٕ ووٚتھ، مگر احساس گوٚوس نہٕ۔ پاسِ ٲخر وۄتھُن ما توٚگُم، لۄکٹے لوٚگُم زٔمیٖنس گگُر۔ اکہِ مرتبہٕ درود شریف۔ صلی اللہ علیک یا رسول۔ سلام علیک یا صلی اللہ۔ سٲری پٔرِو ہا، سٲری پٔرِو۔ وسلام علیک یا۔ خدا از خود گوٚمُت مشتاق چو۔ مدعا چھُے دوستس یاران۔ صلی اللہ علیک یا رسول۔ اللہ صلی اللہ۔ قدم چونی مبارک لامکان جہانس۔ تمنا چھُم جبیٖنس شوق سجدُک، پیمے پادن یِمے استان چون۔ اللہ صلی اللہ علیک یا۔ اللہ صلی اللہ علیک یا۔ اللہ صلی اللہ علیک یا۔ بہرحال مسلمانو، بہٕ اوسُس عرض کران کہ شبِ برٲژ دِژ پانٛژھ فضیلت پروردگارن۔ زٕ فضیلت بوزوٕ تۄہہِ، ؤلِو بوٗزِو ترٛیٚیِم فضیلت۔ بیان کوٚر کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یتھ رٲژ اندر چھُ اللہ تبارک و تعالیٰ بنی کلب کٮ۪ن ژھاولٮ۪ن ہٕنٛدٮ۪ن مۄیہِ وال برابر میانٮ۪ن اُمتین مغفرت کران۔ سبحان اللہ کہیے۔ ییٖتیٛاہ بنی کلب کٮ۪ن ژھاولٮ۪ن مسلمانو مۄیہِ وال چھِ، مس وال چھِ، تتھ تعدادس برابر، تتھ برابر چھُ یتھ اُمتس مغفرت کران ذاتِ پاک حضرت اللہ۔ یہِ گٔے ترٛیٚیِم خصوٗصیات، یہِ گٔے ترٛیٚیِم فضیلت مسلمانو۔ ؤلِو بوٗزِو ژوٗرِم فضیلت، بیان کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یتھ رٲژ اندر چھُ سارنٕے گۄناہ گارن معاف کران پروردگار۔ یتھ رٲژ اندر چھُ سارنٕے گۄناہ گارن معاف کران پروردگار۔ کیازِ کہِ پروردگار چھُ ندا دِوان، اے میانیو بندو، چھا کانٛہہ سُہ انسانا ییٚمۍ گۄناہ کوٚرمُت، مغفرت کٔرِس یتھ رٲژ اندر ذاتِ پاک حضرت اللہ۔ یہِ گٔے ژوٗرِم فضیلت مسلمانو۔ بیان کوٚر نبی اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یتھ رٲژ اندر چھُ سارنٕے مسلمانن مغفرت کران ذاتِ پاک حضرت اللہ۔ مگر یُس والدینن ہُنٛد نافرمان آسہِ، یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ مسلمانو، ییٚمِس دِلس اندر حسد آسہِ، کینہٕ آسہِ، یِمن شخصن چھُنہٕ یتھ رٲژ اندر تہِ مغفرت کران پروردگار۔ یہِ گٔے ژوٗرِم فضیلت۔ پوٗنٛژِم فضیلت چھِ یِہوٚے مسلمانو، ییٚلہِ 13 ماہِ شعبان اوس، 13 ماہِ شعبان اوس کہِ نبی اکرم صلی اللہ علیہ وسلم کوٚر دعا عرش وٲلِس رۄبس، اے عرش والہِ رۄبا، مےٚ کَرٮ۪کھ نا شفا عطا، یُس شفا بہٕ قیامتس اندر پننٮ۪ن اُمتین کرٕ ہا۔ فرماوان کہِ یہِ دعا کوٚر ییٚتھۍ ماہِ شعبانس اندر نبی اکرم صلی اللہ علیہ وسلم۔ فرماوان ترٛیٚیِم حصہٕ آو یتھ رٲژ اندر عطا کرنہٕ۔ 13 ماہِ شعبانٕچ راتھ ٲس مسلمانو، ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم دعا کوٚر، فرماوان یہِ دعا کوٚر قبول ذاتِ پاک حضرت اللہ۔ ییٚلہِ 14 شعبان اوس، بیٚیہِ کوٚر نبی اکرم صلی اللہ علیہ وسلم دعا، اے عرش والہِ رۄبا، مےٚ کر شفا عطا۔ اے عرش والہِ رۄبا، مےٚ کر شفا عطا، یُس شفا بہٕ قیامتس اندر پننٮ۪ن اُمتین کرٕ ہا۔ فرماوان مسلمانو، 14 شعبان اوس، ییٚلہِ زٕ حصہٕ شفا عطا آیہِ کرنہٕ نبی اکرم صلی اللہ علیہ وسلم ہس۔ فرماوان 15 شعبان اوس، یِہوٚے راتھ ٲس مسلمانو، بیٚیہِ کوٚر نبی اکرم صلی اللہ علیہ وسلم دعا۔ بیٚیہِ کوٚرُکھ دعا، اے عرش والہِ رۄبا، مےٚ کر سورُے شفا عطا، یُس بہٕ قیامتس اندر پننٮ۪ن اُمتین کرٕ ہا۔ فرمان مسلمانو، یِہوٚے چھُ 15 شعبان، یِہوٚے چھُ 15 شعبانٕچ راتھ۔ ییٚتھۍ رٲژ اندر کوٚر اللہ تبارک و تعالیٰ ہن نبی اکرم صلی اللہ علیہ وسلم سُنٛد یہِ دعا قبول۔ سبحان اللہ کہیے۔ ییٚتھۍ رٲژ اندر کوٚر اللہ تبارک و تعالیٰ ہن نبی اکرم صلی اللہ علیہ وسلم سُنٛد دعا قبول۔ بہرحال، یِم آسہٕ پانٛژھ فضیلت، یِم آسہٕ پانٛژھ عظمت، ییٚمہِ شبِ برٲژ عطا کٔرۍ پروردگارن۔ گوٚو نبی اکرم صلی اللہ علیہ وسلم کَرِ قیامتس اندر سفٲرِش اَسہِ مسلمانو، کیازِ کہِ تٔمِس آو اللہ تبارک و تعالیٰ ہن کوٚر سورُے عطا۔ پروردگارس مونٛگُن، ہر وقتہٕ ہر ساتہٕ ٲس نبی اکرم صلی اللہ علیہ وسلم ہس پنٕنۍ اُمت یاد۔ ہر وقتہٕ تۄہہِ نبی اکرم صلی اللہ علیہ وسلم یاد، مگر اسہِ تہِ پزِ یاد تھاوُن کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیان کرن ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ فرماوان، یِہوٚے 15 شعبان اوس، نبی اکرم صلی اللہ علیہ وسلم اوس پرٛٮ۪تھ کٲنٛسہِ گرٕ واجنہِ نِش اکھ اکھ راتھ گُزاران۔ یِہوٚے 15 شعبان اوس، یہِ راتھ ٲس گُزارٕنۍ نبی اکرم صلی اللہ علیہ وسلمس میٲنِس حجرے مبارکس اندر۔ یہِ راتھ ٲس گُزارٕنۍ نبی اکرم صلی اللہ علیہ وسلم ہس حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا سٕنٛدِس حجرے مبارکس اندر۔ مسلمانو، حضرت عائشہ کرن بیان، امتٕچ موج کرن بیان، مسلمانو، ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم میٲنِس کمرس اندر آو اور بیٚیہِ درٛاو سۭتی کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، بہٕ گٔیس ژھانڈان ژھانڈان، مےٚ گوٚو دِلس اندر خیال، مےٚ گوٚو دِلس اندر خیال کہِ نبی اکرم صلی اللہ علیہ وسلم ما گوٚو بیٚیِس گرٕ واجنہِ نِش۔ مگر بہٕ گٔیس ژھانڈان ژھانڈان، مےٚ وُچھ کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ وُچھُم مزارِ جنت البقیعس اندر۔ یہِ وُچھُم جنت البقیعس اندر۔ مسلمانو، فرماوان، ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم ہس نظر پیٚیہِ، فرمونس، اے عائشہ، دِلس اندر گوٚو یہِ خیال کہِ ظٲہرن ما کٔر نا انصٲفی مےٚ سۭتۍ کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، یا رسول اللہ، مےٚ گٔیاو دِلس اندر گُمان۔ فرمونس، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ژےٚ چھیا پَے آز کۄس راتھ چھے؟ آز چھِ ماہِ شعبانٕچ 15ہِم راتھ۔ آز چھُ پروردگار آسمانِ اولس پٮ۪ٹھ یِوان پننہِ شانہٕ مُطابق اور ندا چھُ آسان کران، اے میانیو بندو، منٛگِو، یہِ منٛگِو پروردگارس، سُہ کرِوٕ عطا ذاتِ پاکِ حضرت اللہ۔ پروردگار چھُ پننہِ شانہٕ مُطٲبق آسمانِ اولس پٮ۪ٹھ یِوان، اے عائشہ صدیقہ، بنی کلب کٮ۪ن ژھاولٮ۪ن برابر، بنی کلبس اندر ٲسۍ ژھاوٕلۍ یِوان ماننہٕ، یہِ تِمن مویہِ وال ٲسۍ، یہِ تِمن مس وال ٲسۍ، تتھ برابر چھُ میٲنِس اُمتس یتھ رٲژ اندر مغفرت کران پروردگار۔ اے عرش والہِ رۄبا، کرکھ نا سٲنۍ گۄناہ تہِ معاف۔ اے عرش والہِ رۄبا، کرکھ نا سٲنۍ سہو خطا معاف۔ اے عرش والہِ رۄبا، کرکھ نا سٲنۍ گۄناہ تہِ معاف۔ مسلمانو، حضرت عائشہ کران بیان رضی اللہ تعالیٰ عنہا، فرماوان نبی اکرم صلی اللہ علیہ وسلم فرمو، اے عائشہ، هل تدرين ما في هذه الليلة؟ فرمونس، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ژےٚ چھیا پَے 15مہِ شعبانس اندر کیٛاہ چھُ کران پروردگار؟ فرمونس، ژےٚ چھیا پَے کہِ 15مہِ شعبانس اندر کیٛاہ چھُ کران اللہ تبارک و تعالیٰ؟ فرمونس، یا رسول اللہ، بوزنٲیُن امتٕچ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ فرمونس، یتھ رٮ۪تس اندر، یتھ ماہِ شعبان چہِ رٲژ اندر چھُ تِمن ہُنٛد ناو لیکھان پروردگار، یِمن دُنیاہس اندر یُن آسہِ۔ یعنی یِم نٔے اولاد ماجن زیٚین، تِہُنٛد لسٹ چھُ گژھان ییٚتھۍ رٲژ اندر تیار، مسلمانو۔ تِہُنٛد لسٹ تہِ چھُ گژھان ییٚتھۍ رٲژ اندر تیار کہِ کٔمِس کرِ اولاد عطا ذاتِ پاکہِ حضرت اللہ، کٔمِس کرِ نیٚچو عطا پروردگار اور کٔمِس کرِ کوٗر عطا پروردگار۔ سُہ چھُ ییٚتھۍ رٲژ اندر مقرر کران پروردگار۔ سُہ لسٹ چھُ ییٚتھۍ رٲژ اندر بناوان پروردگار۔ مسلمانو، امے ٲسۍزیو دعا کران، عرش والہِ رۄبا، یِم بے اولاد، تِمن کر نیک اولاد عطا۔ فرمونس، اے عائشہ صدیقہ، یِمن ییٚمہِ دُنیا نیرُن چھُ آسان، یِمن ییٚمہِ دُنیا نیرُن چھُ آسان یِنہٕ وٲلِس زمانس اندر، تِہُنٛد لسٹ تہِ چھُ گژھان ییٚتھۍ رٲژ اندر تیار۔ تِہُنٛد لسٹ تہِ چھُ گژھان ییٚتھۍ رٲژ اندر تیار۔ مسلمانو، گوٚو اللہ تبارک و تعالیٰ ہس منٛگِو دعا، اے عرش والہِ رۄبا، اَسہِ کر زیٖٹھ عمر عطا۔ أڑۍ چھِ آسان باغن اندر، أڑۍ آسان دُنیاہس اندر مصروف، أڑۍ آسان باغس اندر، أڑۍ آسان ملٲزم پیش، أڑۍ آسان دُنیاہس اندر مصروف۔ مگر مسلمانو، یتھ رٲژ اندر آسہِ تِہُنٛد ناو تہِ درج کوٚرمُت پروردگارن۔ خبر کۭتیاہن آسہِ ییٚمہِ دُنیا نیرُن، اور ییٚتھۍ رٲژ اندر چھُ سُہ لسٹ کران تیار ذاتِ پاکہِ حضرت اللہ۔ فرمونس، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، یہِ چھِ سۄ رات، یتھ رٲژ اندر چھُ اللہ تبارک و تعالیٰ تمام بندن ہٕنٛدۍ نامۂ اعمال پننِس دربارس اندر پیش کرناوان۔ یِم تہِ اللہ تبارک و تعالیٰ سٕنٛدیو بندو اعمال آسن کٔرمٕژ، یِم تہِ پٔتمِس ؤریس اندر مسلمانو تۄہہِ تہِ مےٚ اعمال کرِ، یہِ چھو سۄے رات، یہِ چھو سۄے رات مسلمانو، یتھ رٲژ اندر تمام اعمال چھِ یِوان پروردگار سٕنٛدِس دربارس اندر پیش کرنہٕ۔ وۄنۍ کرو پننِس پانس محاسبہ، وۄنۍ کرو پننِس پانس محاسبہ، کیٛاہ چھےٚ تِم عملہٕ کرِمژ، کیٛاہ چھےٚ تِم نیکی کرِمژ، کیٛاہ چھےٚ تِم عملہٕ کرِمژ، ییٚمہِ سۭتۍ رٲضۍ گژھِ ذاتِ پاکہِ حضرت اللہ۔ پننِس پانس کرو محاسبہ، پننِس نفسس کرو ایگزام مسلمانو۔ کہِ اگر أسۍ اللہ تبارک و تعالیٰ ہن دُنیاہس اندر أنۍ، کمہِ موٗجوٗب أنِن؟ انسان سُنٛد چھُ اکوے مقصد کہِ یہِ گژھِ دُنیاہس اندر نیک اعمال کرُن۔ کیازِ کہِ ییٚلہِ پروردگار سٕنٛدِس دربارس اندر یہِ لسٹ چھُ گژھان حٲضِر مسلمانو، ؤنِو پانے، اگر أکِس انسان سٕنٛدِس نامۂ اعمالس گۄناہ آسن، اگر أکۍ انسانن پروردگار سٕنٛز نافرمانی آسہِ کٔرمٕژ، دِیِو جواب، کوٗت ناراض آسہِ گژھان پروردگار، کوٗت غضبناک آسہِ گژھان ذاتِ پاکہِ حضرت اللہ۔ اکہِ مرتبہٕ پَر درود شریف۔ صلی اللہ علیک یا۔ دِ توٚژ پَہَن ترٛیش۔ علیک یا حبیب اللہ، صلی اللہ علیک یا رسول اللہ۔ عاشق و شوق پر درود حضور، دم بدم یاد کر درود۔ سٲری پٔرِو، سٲری پٔرِو حض۔ رسول اللہ۔ اللہ صلی اللہ علیک یا۔ مسلمان، بہٕ اوسُس عرض کران کہ یِمن تہِ ییٚمہِ دُنیا نیرُن چھُ، یِمن تہِ ییٚمہِ دُنیا نیرُن چھُ آسان، تِہُنٛد لِسٹ چھُ کران ییٚتھۍ رٲژ اندر تیار پروردگار۔ حضرت عزرائیل علیہ الصلوۃ والسلام چھُ بُلاوان پننِس دربارس اندر پروردگار۔ اے حضرت عزرائیل علیہ الصلوۃ والسلام، یہِ گوٚو لِسٹ، آئندہ سال یِم آئندہ زمانس اندر مرن، یہ ان کا لسٹ ہے۔ یہِ چھُ تِہُنٛد لِسٹ۔ یِمن چھُ ژےٚ روح قبض کرُن مسلمانو، کیازِ کہ موت چھُ اٹل۔ قرآنن دیُت واضح، کل نفس ذائقۃ، سورہ آل عمران، ہر ایک انسان کو موت کا ذائقہ پینا ہے۔ ہر أکِس انسانس چھُ موتُک پیالہٕ چیوٚن مسلمانو۔ امے کوٚر بیان نبی اکرم صلی اللہ علیہ وسلم۔ فرموو، میانیو امتیو، مرنہٕ برونٛٹھ کٔرِو مرنٕچ تیٲری۔ مرنہٕ برونٛٹھ کٔرِو مرنٕچ تیٲری۔ مےٚ پیوٚن یاد اکھ عظیٖم پیغمبر، اکھ واقعہ بوزناوو موتس متعلق۔ مےٚ پیوٚن یاد حضرت عزیر علیہ الصلوۃ والسلام۔ حضرت عزیر علیہ الصلوۃ والسلام، یہِ چھُ سُہ پیغمبر مسلمانو، یُس پروردگارن بنی اسرائیلس کُن مبعوث کوٚر۔ یُس پروردگارن بنی اسرائیلس کُن مبعوث کوٚر۔ کیازِ کہ بنی اسرائیل چھُ سُہ قوم، یتھ قومس کُن اللہ تبارک و تعالیٰ ہن ساروی کھۄتہٕ زیادٕ پیغمبر سوٗزۍ۔ کیازِ کہ یِم ٲسۍ اللہ تبارک و تعالیٰ سٕنٛز زیادٕ نافرمٲنی کران۔ فرماوان، ییٚلہِ یِمن کُن سوزنہٕ آو وقتُک پیغمبر حضرت عزیر علیہ الصلوۃ والسلام، فرماوان، ییٚلہِ بنی اسرائیل کیو لوٗکو پروردگار سٕنٛز نافرمٲنی کٔر مسلمانو، ییٚلہِ یِم پروردگار سٕنٛدۍ سرکش بنے، ییٚلہِ یِمو پروردگار سٕنٛز نافرمٲنی کٔر، فرماوان، پروردگارن سوٗز یِمن اکھ خطرناک بادشاہ۔ کیٛاہ سوٗزُکھ؟ اللہ تبارک و تعالیٰ ہن سوٗزُکھ اکھ خطرناک بادشاہ مسلمانو۔ فرماوان، أمۍ بادشاہن کوٚر 1 لچھ لُکھ قتل مسلمانو۔ 1 لچھ لُکھ کوٚرُن قتل، 1 لچھ لُکھ کوٚرُن بے گھر مسلمانو۔ فرماوان، 40,000 حفاظ تورات واتنٲو أمۍ بدرجۂ شہادت۔ 40,000 تورات حفاظ، یِمن تورات زبٲنی ٲس یاد، اور أمۍ کٔرۍ 40,000 مسلمانو شہید۔ فرماوان، 1 لچھ لُکھ تھووُن قٲدس اندر بند مسلمانو۔ 1 لچھ لُکھ تھووُن قٲدس اندر بند، یِم کٔرِن گرفتار۔ کیازِ کہِ حدیث مبارکٕکۍ الفاظ چھِ، ییٚلہِ اکھ انسان گۄناہ چھُ کران، ییٚلہِ اکھ قوم گۄناہ چھُ کران، تِمن چھُ پتہٕ اللہ تبارک و تعالیٰ اکھ خطرناک بادشاہ مسلط کران۔ اور یہِ چھُ پتہٕ آسان بادشاہس لیٚکہٕ کڑان، نتہٕ چھُ آسان یہِ پانسٕے اَسہِ خطا، نتہٕ چھُ آسان پانسٕے اَسہِ گۄناہ گٔمٕتۍ زیادٕ، پتہٕ چھُ اَسہِ اللہ تبارک و تعالیٰ ظٲلِم بادشاہ مسلط کران۔ مسلمانو، فرماوان، بنی اسرائیلس تہِ کوٚر اللہ تبارک و تعالیٰ ہن اکھ خطرناک بادشاہ مسلط۔ فرماوان، 1 لچھ لُکھ تھوٚوُن جیلس اندر۔ فرماوان، 1 لچھ لُکو اندر اوس اکھ پیغمبر، ییٚمِس ناو اوس عزیر پیغمبر علیہ الصلوۃ والسلام۔ فرماوان، یہِ تہِ چھُ جیلس اندر، یہِ تہِ چھُ جیلس اندر پنٕنۍ زندگی گُزاران۔ فرماوان، کینٛہہ کال گوٚو مسلمانو، ؤری گُزریووا، 2 ؤری گُزرییا، رٮ۪تھ گُزریووا، کوٗت کال آسہِ گُزریومُت؟ فرماوان، رِہا سپدیو وقتُک پیغمبر عزیر علیہ الصلوۃ والسلام۔ رِہا سپدیو وقتُک پیغمبر عزیر علیہ الصلوۃ والسلام۔ مسلمانو، فرماوان، عزیر علیہ الصلوۃ والسلام ییٚلہِ جیل اندر رِہا سپدیو، ییٚلہِ جیل اندر رِہا سپدیو، أمِس ٲس سوٲرۍ تہِ سۭتۍ، أمِس ٲس سوٲرۍ تہِ سۭتۍ۔ ییٚلہِ بنی اسرائیل چہِ بستی اندر دٲخل گوٚو مسلمانو، أمۍ وٕچھ بنی اسرائیلٕچ بستی ویران سپدیمٕژ۔ أمۍ وٕچھ سٲری لُکھ مۄکلیمٕتۍ، ساروٕے لُکو انتقال کوٚرمُت۔ فرماوان، عزیر علیہ الصلوۃ والسلام بیوٗٹھ کُلِس سۭتۍ اور اَتے کوٚرُن پروردگارس عرض۔ شاباش۔ غورٕ سان کرو سماعت۔ یہِ چھُ سُہ واقعہ مسلمانو، اگر أتھۍ واقعہس پٮ۪ٹھ عمل کرو یا غورٕ سان سماعت کرو، سٲنۍ زندگی بدلایہِ پروردگار۔ اس لیے تھٲیِو تُہۍ مےٚ کُن غور، کیازِ کہِ أکۍ مُبلغن چھِ آسان محنت کٔرمٕژ، أمۍ چھُ آسان پوٚرمُت، پتہٕ اگر کمٕے تہِ تگٮ۪س ونُن، اگر تۄہہِ سمجھُن تگہِ، سُہ چھُ سانہِ خٲطرٕ بہتر، سُہ چھُ سانہِ خٲطرٕ بہتر۔ مسلمانو، فرماوان، عزیر علیہ الصلوۃ والسلام ییٚلہِ جیل اندر رِہا سپدیو، یہِ بیوٗٹھ أکِس کُلِس سۭتۍ اور پروردگارس کوٚرُن عرض، اے عرش والہِ رۄبا۔ اللہ تبارک و تعالیٰ ہس کوٚرُن عرض، اے پروردگارا، یہِ بستی ویران سپدیمٕژ، ژٕ کِتھ پٲٹھۍ کرِہن یہِ بیٚیہِ آباد؟ اے عرش والہِ رۄبا، یہِ بنی اسرائیلٕچ بستی ویران سپدیمٕژ، ژٕ کِتھ پٲٹھۍ کرِہن یہِ بیٚیہِ آباد؟ بنی اسرائیلس اندرے ساروٕے لُکو انتقال کوٚرمُت، ژٕ کِتھ پٲٹھۍ کرِہن یہِ بیٚیہِ بستی آباد، اے عرش والہِ رۄبا؟ بنی اسرائیلس اندرے سٲری لُکھ مۄکلیمٕتۍ، اے عرش والہِ رۄبا، ژٕ کِتھ پٲٹھۍ چھُکھ یِہن اکھ انسان زندٕ کران؟ ژٕ کِتھ پٲٹھۍ چھُکھ یِہن اکھ انسان زندٕ کران؟ فرماوان، تٔمۍ کٔرۍ زٕ سوال عزیر علیہ الصلوۃ والسلام۔ زٕ سوال۔ اکھ گوٚو، اے عرش والہِ رۄبا، ژٕ کِتھ پٲٹھۍ چھُکھ یِہن اکھ انسان زندٕ کران؟ دوٚیِم گوٚو، اے عرش والہِ رۄبا، ژٕ کِتھ پٲٹھۍ کرِہن یہِ بنی اسرائیلٕچ بستی آباد؟ فرماوان، پروردگار چھُ بوزان مسلمانو۔ فرماوان، عزیر علیہ الصلوۃ والسلام چھُ کُلِس سۭتۍ بِہِتھ۔ اللہ تبارک و تعالیٰ ہن دیُت حکم حضرت عزرائیل علیہ الصلوۃ والسلامس۔ فرمونس، اے حضرت عزرائیل علیہ الصلوۃ والسلام، جل جل گژھ، حضرت عزیر پیغمبر علیہ الصلوۃ والسلام سُنٛد روح مبارک کر قبض۔ فرماوان، حضرت عزیر علیہ الصلوۃ والسلام سُنٛد روح مبارک آو قبض کرنہٕ مسلمانو۔ فرماوان، یہِ چھُ أتھۍ کُلِس سۭتۍ آرامس اندر، یہِ تھوٚو محفوظ پروردگارن۔ یِتھو دُنیہکیو لُکو نِش محفوظ اللہ تبارک و تعالیٰ ہن، یِتھو ہر أکِس انسانس نِش دوٗر ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ فرماوان، ییٚلہِ 70 ؤری گُزرے، ییٚلہِ 70 ؤری گُزرے مسلمانو، عزیر پیغمبر علیہ الصلوۃ والسلام چھُ وۄنۍ آرامسٕے اندر۔ عزیر پیغمبر علیہ الصلوۃ والسلام چھُ وۄنۍ آرامسٕے اندر مسلمانو۔ فرماوان، پروردگارن سوٗز بنی اسرائیلس کُن بیٚیہِ اکھ بادشاہ۔ اتھ اوس اکھ علاقہ نزدیٖک، تَمہِ کُے بادشاہ سوٗزُن بیٚیہِ بنی اسرائیلس اندر، اور تٔمۍ کٔر یہِ بنی اسرائیلٕچ بستی بیٚیہِ آباد۔ تٔمۍ کٔر یہِ بنی اسرائیلٕچ بستی بیٚیہِ آباد مسلمانو۔ فرماوان، ییٚلہِ 100 ؤری گُزریو، ییٚلہِ 100 ؤری گُزریو عزیر علیہ الصلوۃ والسلامس آرامس اندر، بیٚیہِ کوٚرُس روح عطا پروردگارن۔ ییٚلہِ عزیر علیہ الصلوۃ والسلامس 100 ؤری ووت تتھ کُلِس سۭتۍ آرام فرما، بیٚیہِ کوٚرُس 100 وُہٕرۍ روح عطا ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ پروردگارن فرموو، سے عزیر پیغمبر علیہ الصلوۃ والسلام، وَن کوٗت کال ووتُے کُلِس سۭتۍ آرامس اندر؟ اے عزیر علیہ الصلوۃ والسلام، وَن کوٗت کال ووتُے اتھ کُلِس سۭتۍ آرامس اندر؟ فرمونس، اے عرش والہِ رۄبا، صُبحن چھُس شۄنٛگمُت، وٕنکیٚس چھُ نمازِ عصرُک وقت، بس یِہوے اکھ دۄہ ووتُم آرامس اندر۔ فرمونس، اکھ دۄہ ووتُم آرامس اندر۔ فرمونس، اے عزیر پیغمبر علیہ الصلوۃ والسلام، 100 ؤری ووتُے آرامس اندر۔ 100 ؤریس کوٚرُے مسلسل پروردگارن روح، اور بیٚیہِ کوٚرنی 100 وُہٕرۍ عطا۔ بیٚیہِ کوٚرنس 100 وُہٕرۍ عطا۔ فرمونس، اے عزیر علیہ الصلوۃ والسلام، سوٲرۍ ٲسٕے سۭتۍ، وُچھ سوارِ کُن ترٛاو نظر، اتہِ چھے أڑجے ہوت۔ وۄنۍ تھاو سوارِ کُن نظر، کِتھ پٲٹھۍ کرِم أڑجہِ پروردگار جمع، کِتھ پٲٹھۍ کرِ چانہِ سوارِ زندٕ ذاتِ پاکِ حضرت اللہ۔ فرماوان، عزیر علیہ الصلوۃ والسلام ٲسۍ دَچھ تہِ مسلمانو۔ فرماوان، تِم دَچھ ٲسۍ پلیٹس اندر یا کُنہِ بانس اندر۔ فرمونس، اے عزیر علیہ الصلوۃ والسلام، ترٛاو دَچھن کُن نظر۔ اور تِم دَچھ ٲسۍ 100 وُہٕرۍ تہِ محفوظ مسلمانو۔ فرماوان، عزیر علیہ الصلوۃ والسلام درٛاو وۄنۍ سوارِ پٮ۪ٹھ، درٛاو وقتُک پیغمبر عزیر علیہ الصلوۃ والسلام اور ووت پننہِ بستی اندر، ووت وۄنۍ پننِس مکانس اندر۔ ییٚلہِ پننِس مکانس اندر ووت، اتہِ وُچھِن اکھ خاتوٗن، یۄس واریاہ بُزرگ ٲس، یۄس واریاہ بُزرگ ٲس، کیازِ کہِ 100 وُہٕرۍ چھُ وۄنۍ گرٕ کُن پکان۔ یہِ خاتوٗن ٲس واریاہ بُزرگ مسلمانو۔ أمۍ کوٚر السلام علیکم ورحمۃ اللہ۔ اے موج، ٹھیٖک چھُوا؟ کیٛاہ یِہوے چھا مکان عزیر علیہ الصلوۃ والسلامن ہُنٛد؟ فرمونس، تٔمِس ووت 100 ؤری ییٚمہِ دُنیا انتقال کٔرمٕتِس، تٔمِس ووت 100 ؤری ییٚمہِ دُنیا درٛٲمٕتِس۔ از کتہِ تذکرہ عزیر علیہ الصلوۃ والسلامن ہُنٛد؟ فرمونس، اے میٲنۍ موج، اے میٲنۍ موج، بٕے چھُس عزیر پیغمبر علیہ الصلوۃ والسلام۔ فرماوان، أمِس خاتوٗنہِ ووٚتھ اوٚش۔ یہِ ٲس یِمن نوکرٲنۍ مسلمانو۔ یہِ ٲس عزیر علیہ الصلوۃ والسلامس نوکرٲنۍ۔ کیازِ کہِ ییٚمہِ ساتہٕ عزیر علیہ الصلوۃ والسلام گرِ درٛاو، تمہِ ساتہٕ ٲس أمِس خاتوٗنہِ ہٕنٛز عمر 20 ؤری۔ 20 ؤرِش ٲس یہِ خاتوٗن، گوٚو یہِ آسہِ ہا لۄکٕٹ کوٗر مسلمانو۔ ییٚلہِ پتہٕ 100 وُہٕرۍ عزیر علیہ الصلوۃ والسلام بیٚیہِ گرٕ ووت، یہِ خاتوٗن ٲس 120 ؤرِش۔ فرمونس، اے میٲنۍ موج، بٕے چھُس وقتُک پیغمبر حضرت عزیر علیہ الصلوۃ والسلام۔ فرمونس، اے اولادا، تٔمِس ہے 100 ؤری ووت ییٚمہِ دُنیا اندر نیٖرمٕتِس۔ مےٚ چھُ اللہ تبارک و تعالیٰ ہن أچھن ہٕنٛز بصارت تہِ نِمٕژ، بہٕ کتہِ پرٛزناون عزیر علیہ الصلوۃ والسلام؟ اگر ژٕ پیغمبر چھُکھ، اگر ژٕ وقتُک پیغمبر چھُکھ، تیٚلہِ کر پروردگارس دعا، اے عرش والہِ رۄبا، ییٚمِس میانہِ ماجہِ ان أچھن ہٕنٛز بصارت واپس۔ فرماوان عزیر علیہ الصلوۃ والسلامن کوٚر دعا، اے عرش والہِ رۄبا، ییٚمِس خاتوٗن دِ أچھن ہٕنٛز بینٲیی واپس۔ مسلمانو، فرماوان یہِ دعا کوٚر قبوٗل پروردگارن اور أمۍ دِژ گوٲہی، فرمونس، ژٕے چھُکھ بے شک حضرت عزیر پیغمبر علیہ الصلوۃ والسلام۔ فرمونس، بے شک ژٕے چھُکھ وقتُک پیغمبر عزیر علیہ الصلوۃ والسلام۔ فرماوان درٛاے وۄنۍ یِم دۄنوَے ماجہِ پٔتھٕر۔ درٛاو وۄنۍ عزیر علیہ الصلوۃ والسلام۔ درٛاے وۄنۍ یہِ خاتوٗن مسلمانو اتھ علاقس اندر، بنی اسرائیل چہِ بستی اندر۔ اور یہِ خاتوٗن چھِ اعلان کران، اے بنی اسرائیلس اندر زندگی بسر کرن والیو، یِہوٚے گوٚو وقتُک پیغمبر عزیر علیہ الصلوۃ والسلام۔ فرمٲیس، اے خاتوٗن، تٔمِس ہے 100 ؤری ووت ییٚمہِ دُنیا اندر درٛٲمتِس۔ از کتہِ نوٚن حضرت عزیر علیہ الصلوۃ والسلام؟ فرماوان، امہِ ساتہٕ اوس أمِس اتفاقاً بنی اسرائیلس اندر پنُن نیٚچوٗ تہِ موٗجوٗدٕے۔ ییٚلہِ نیٚچوۍ بوٗز کہِ یِہوٚے چھُ حضرت وقتُک عزیر علیہ الصلوۃ والسلام، نیٚچوٗ سپدیو حیران، نیٚچوٗ سپدیو پریشان۔ مسلمانو، فرمون، یہِ کتہِ آسہِ حضرت عزیر علیہ الصلوۃ والسلام؟ کیازِ کہِ نیٚچوٗ اوس امہِ ساتہٕ 118 وُہُر اور عزیر علیہ الصلوۃ والسلام سٕنٛز عمرِ مبارک ٲس 40 ؤری۔ مسلمانو، اور نیٚچوٗ چھُ امہِ ساتہٕ 118 وُہُر، کیازِ کہِ عزیر علیہ الصلوۃ والسلامس آو 100 ؤریس روح قبض کرنہٕ۔ مسلمانو، تمہِ ساتہٕ اوس أمۍ سُنٛد اولاد 20 ؤریس اندر، 18 وُہُر اوس تمہِ ساتہٕ أمۍ سُنٛد اولاد۔ فرماوان، یہِ پرٛزنوو نہٕ پنٕنۍ اولادن کِہیٖنۍ تہِ۔ مسلمانو، فرماوان، ییٚلہِ بنی اسرائیلس کرٛیکھ ؤژھ، بنی اسرائیل گٔے حیران۔ فرمو، یہِ کتہِ آسہِ عزیر علیہ الصلوۃ والسلام؟ مگر أمۍ سٕنٛدِس نیٚچوِس پیوٚو یاد۔ فرمون، عزیر علیہ الصلوۃ والسلامس چھُ پٔتۍ کِنۍ نشان پھیٚکٮ۪ن درمیان۔ اگر أمِس سُہ نشان نہٕ اوس، اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ چھُ آسان پرٛٮ۪تھ کٲنٛسہِ نبیَس اکھ نشان۔ عزیر علیہ الصلوۃ والسلامس تہِ اوس سُہ نشان۔ اگر سُہ نشان برابر اوس، تیٚلہِ چھُ یِہوٚے وقتُک پیغمبر عزیر علیہ الصلوۃ والسلام۔ فرماو، ییٚلہِ نشان وُچھُکھ اور تتہِ اوس برابر یِہوٚے نشان۔ مسلمانو، کیازِ کہِ عزیر علیہ الصلوۃ والسلامس اوس حافظ تورات، یہِ اوس حفاظ تورات تہِ۔ أمِس اوس تورات زبٲنی یاد۔ أمۍ بوزنوو تورات زبٲنی اور بنی اسرائیل کو اوٚن ایمان۔ فرموو، یِہوٚے چھُ وقتُک پیغمبر عزیر علیہ الصلوۃ والسلام۔ گوٚو عزیر علیہ الصلوۃ والسلامن دِژ فکر۔ عزیر علیہ الصلوۃ والسلامن دِژ فکر، اے پروردگار سٕنٛدیو بندو، ٲخٕر کار چھُ ییٚمہِ دُنیا اندر نیرُن، پتہٕ کرِ پروردگار بیٚیہِ زِندٕ میدانِ محشرس اندر۔ امی کوٚر بیان نبی اکرم صلی اللہ علیہ وسلم، فرمووُکھ، دُنیا خٲطرٕ کٔرِو تیٖژ محنت، دُنیا خٲطرٕ کمٲیِو تیوٗت، یوٗت دُنیاہس اندر روزُن چھُ۔ مسلمانو، دُنیا خٲطرٕ کٔرِو تیٖژ محنت، یوٗت دُنیاہس اندر روزُن چھُ۔ مسلمانو، اور ٲخرت خٲطرٕ کٔرِو تیٖژ محنت، ٲخرت خٲطرٕ کمٲیِو تیوٗت۔ مسلمانو، یوٗت ٲخرتس اندر روزُن چھُ۔ مگر آز چھُ پھِرتھُر۔ اسہِ چھُ سمجھمُت دُنیا ٲخرت، ٲخرت سمجھمُت دُنیا۔ مسلمانو، تُہۍ وٕچھِو، أسۍ کۭژاہ دُنیا خٲطرٕ محنت کران، أسۍ کۭژاہ دُنیا خٲطرٕ محنت کران۔ مسلمانو، کیٛاہ اسہِ چھا ٲخرت خٲطرٕ یِژھ محنت کٔرمٕژ؟ کیا ہم نے آخرت کے لیے تیاری کی ہے؟ کیا أسۍ چھا مرنہٕ خٲطرٕ تیار؟ اَسہِ چھُ یہِ موت مٔشرومُت مُسلمانو۔ یتھ شبس اندر چھُ موتُک لسٹ تیار گژھان۔ یِنہٕ وٲلِس زمانس اندر یِمن انسانن نیرُن آسہِ، یِمن انسانن انتقال کرُن آسہِ، سُہ چھُ ییٚتھۍ رٲژ اندر متعین گژھان مُسلمانو۔ سُہ چھُ ییٚتھۍ رٲژ اندر متعین کران مُسلمانو۔ ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ جل جلالہ۔ اس لیے کٔرِو زندگی قدر مُسلمانو۔ پروردگارن دِژ وۄنۍ زندگی، اتھ زندگی کٔرِو قدر، کیازِ کہِ أکِس انسانس چھُ دۄہ دۄہ وسان۔ أکِس انسانس چھُ دۄہ دۄہ وسان، مگر أسۍ چھِ دپان أسۍ چھِ بٔڑۍ بٔڑۍ گژھان۔ مول موج چھُ أکِس اولادس ونان، وۄنۍ گوٚو میون نیٚچُو 25 وُہُر، وۄنۍ گوٚو میون نیٚچُو 30 وُہُر، وۄنۍ گوٚو میون نیٚچُو بالغ۔ حقیٖقتس کُن چھُ قبرِ نزدیٖک گژھان مُسلمانو۔ حقیٖقتس کُن چھُ اکھ انسان قبرِ نزدیٖک گژھان مُسلمانو۔ یتھ شاعرن کوٚر بیان مُسلمانو، زندگی دۄہ دۄہ ووٚتھُم پایمال گوم۔ زندگی دۄہ دۄہ ووٚتھُم پایمال گوم۔ بور گۄنہن ہُنٛد کھوٚتُم پایمال گوم۔ بور گۄنہن ہُنٛد کھوٚتُم پایمال گوم۔ راتو جکھ جکھ کوٚرُم دُنیا تیار۔ راتو جکھ جکھ کوٚرُم دُنیا تیار۔ غم ما کوٚر ڈُکھ ما ہیوٚتُم پایمال جیم۔ غم ما کوٚر ڈُکھ ما ہیوٚتُم پایمال جیم۔ زندگی دۄہ دۄہ ووٚتھُم پایمال جیم۔ اس لیے مُسلمانو، پننہِ زندگی کٔرِو قدر۔ یہِ زندگی میلان چھِ صرف اکہِ لٹہِ۔ یہِ چھو سۄ نعمت پروردگار سٕنٛز۔ یتھ زندگی کٔرِو قدر، قدر کٔرِو ذاتِ پاک حضرت اللہ۔ اَمے کوٚرمُت شٲعرن بیان، فرماوان، زندگی غنیمت، زندگی روزیا نہ روزیا۔ سٲری پرو رٔلِتھ میٖلِتھ، زندگی غنیمت روزیا نہ روزیا۔ غنیمت زندگی روزیا نہ روزیا۔ خبر موتٕچ پتہ روزیا نہ روزیا۔ خبر موتٕچ پتہ بہٕ چھُس مسلم کران چھُس حق سٕنٛز عبادت۔ بہٕ چھُس مسلم کران چھُس تس سٕنٛز عبادت۔ خبر جسمس یہِ دم روزیا نہ روزیا۔ خبر جسمس یہِ دم روزیا نہ روزیا۔ نشٲنی چھُس وٕچھان رۄبن کیٛاہ کیٛاہ چھِ تھٲومٕژ۔ نشٲنی چھُس وٕچھان رۄبن کیٛاہ کیٛاہ چھِ تھٲومٕژ۔ خبر چشمن نظر روزیا نہ روزیا۔ خبر چشمن نظر روزیا نہ روزیا۔ غنیمت زندگی۔ خبر موتٕچ پتہ۔ بہٕ پھیران چھُس۔ چھُس توے لال زاران۔ بہٕ پھیران چھُس توے لال زاران۔ خبر باغس بہار روزیا نہ روزیا۔ خبر باغس بہار روزیا نہ روزیا۔ غنیمت زندگی روزیا نہ روزیا۔ خبر موتٕچ پتہ روزیا نہ روزیا۔ مسلمانو، شٲعر کران بیان، دپان یہِ زندگی زان غنیمت، یِم لمحات زان غنیمت، پتہٕ پیٚیہِ پچھتاوُن، مگر وقت آسہِ۔ ییٚلہِ أکِس انسانس قبرِ اندر ترٛاین، پتہٕ زن ونہِ ہا اکھ انسان، اے عرشہِ والہِ رۄبا، وۄنۍ دِتم 10 منٹن مۄہلت، تلہٕ حض دِیا پروردگار۔ شٲعر کران بیان کہ غنیمت زندگی روزیا نہ روزیا۔ اے انسان، اتھ زندگی کر قدر، یِمن أچھن کر قدر۔ اللہ تبارک و تعالیٰ ہن دِژے نعمژٕ۔ باغات چھُکھ وٕچھان دۄہس یِمو أچھو۔ یتھ جسمس کر قدر، یتھ صحتس کر قدر۔ کیازِ کہِ یہِ چھُے میلن وول صرف تہٕ صرف اکہِ لٹہِ، مسلمانو۔ بہرحال، بہٕ اوسُس عرض کران کہ عزیر علیہ الصلوۃ والسلام دیُت اَسہِ ہٮ۪س، اے پروردگار سٕنٛدیو بندو، کٔرنیو مرنہٕ برونٛٹھ مرنٕچ تیٲری، مسلمانو۔ کیازِ کہِ قرآنُک چھُ وعدٕ، کل نفس ذائقۃ الموت۔ مسلمانو، ؤلِو کھوٗلِو قرآن مجید، ؤلِو کھوٗلِو سورہ آل عمران۔ پروردگارن کوٚر بیان، یا ایھا الذین آمنوا، اے ایمان انن والیو، پروردگارس پٮ۪ٹھ ایمان انن والیو، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ کھوٗژِو پروردگارس حق تقاتہ، تیوٗت کھوٗژِوس، ولا تموتن الا وانتم مسلمون۔ ییٚلہِ ییٚمہِ دُنیا نیٖرِو، ییٚلہِ ییٚمہِ دُنیا تُہُنٛد انتقال گژھِ، ییٚلہِ ییٚمہِ دُنیا تُہُنٛد رۄخصت گژھِ، ولا تموتن الا وانتم مسلمون، تیٚلہِ تہِ نیٖرزیو مسلمان۔ تیٚلہِ تہِ نیٖرزیو مسلمان، مسلمانو۔ بہرحال، بہٕ اوسُس عرض کران کہ یتھ رٲژ اندر چھُ پروردگار تِہُنٛد ناو درج کران، یِمن ییٚمہِ دُنیا نیرُن چھُ، مسلمانو۔ بہرحال، یتھ رٲژ اندر چھُ اللہ تبارک و تعالیٰ سارنٕے مغفرت کران، سارنٕے چھُ گۄناہ معاف کران، مگر کینٛہہ تِم شخص، بد نصیب شخص، مسلمانو، یِمن نہٕ یتھ رٲژ اندر تہِ چھُ مغفرت کران ذاتِ پاکِ حضرت اللہ۔ ؤلِو بوٗزِو گۄڈٕنیُک شخص، ییٚمِس نہٕ یتھ رٲژ اندر تہِ چھُ مغفرت کران کائناتُک پروردگار۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، گۄڈٕنیُک شخص ییٚمۍ شرک آسہِ پننہِ زندگی اندر کوٚرمُت، ییٚمۍ پروردگارس ورٲے کٲنٛسہِ ہٕنٛز عبادت آسہِ کٔرمٕژ، ییٚمۍ پروردگارس ورٲے کٲنٛسہِ سجدٕ آسہِ کوٚرمُت، تٔمِس چھُنہٕ یتھ رٲژ اندر بخشان پروردگار۔ کیازِ کہِ شرک چھُ عظیٖم گۄناہ، مسلمانو۔ یُس اتھ گۄناہس اندر مبتلا گژھِ، سُہ بِہتن پتہٕ ؤری کِس ؤریس بیدٲری اندر، سُہ بِہتن پتہٕ راتس دۄہس نوافل پران، مگر تٔمِس تہِ چھُنہٕ مغفرت کران پروردگار۔ تٔمِس انسانس چھُنہٕ مغفرت کران ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ دوٚیِم کوٚرُکھ بیان، ییٚمِس اِنسان سٕنٛدِس دِلس اندر حسد آسہِ، کینہٕ آسہِ، بغض آسہِ، أمِس اِنسانس تہِ چھُنہٕ یتھ رٲژ اندر مغفرت کران پروردگار۔ أمِس اِنسانس تہِ چھُنہٕ یتھ رٲژ اندر مغفرت کران پروردگار۔ مسلمانو، أسۍ کرو پننِس پانس محاسبہ، پننِس پانس کرو محاسبہ، پننِس پانس کرو ایگزام، پننِس دِلس دِمو نظر، کہِ اسہِ تہِ ما پننِس دِلس اندر حسد، اسہِ تہِ ما بغض، اسہِ تہِ ما کینہٕ مسلمانو؟ کیازِ کہِ بیان کوٚر نبی اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، "ایاکم والحسد فإن الحسد"۔ فرمووُکھ، ییٚمِس اِنسانس حسد چھُ آسان، تٔمۍ سٕنٛز عملہٕ چھُ زالان تِتھے پٲٹھۍ پروردگار۔ اگر ہۄچھ لٔکرِ نار دِمو، اگر ہوٚکھِس گاسس نار دِمو، ؤنِو روزان چھا بقایا کینٛہہ مسلمانو؟ نبی اکرم صلی اللہ علیہ وسلم فرمو، ییٚمہِ سٕنٛدِس دِلس اندر بغض آسہِ، کینہٕ آسہِ، تٔمۍ سٕنٛز عملہٕ چھُ ضایع کران یِتھے پٲٹھۍ ذاتِ پاکہِ حضرت اللہ۔ اس لیے پزِ اَسہِ پنُن دِل صاف تھاوُن مسلمانو، اس لیے پزِ اَسہِ پنُن دِل صاف تھاوُن مسلمانو، کیازِ کہِ بغض چھُ سۄ بٮ۪مٲرۍ، یہِ چھُ ساروٕے کھۄتہٕ بوٚڑ گۄناہ۔ کیازِ کہِ نبی اکرم صلی اللہ علیہ وسلم فرمو، ییٚمہِ سٕنٛدِس دِلس اندر ذرس برابر تکبر آسہِ، سیٚکہِ دانس برابر بغض آسہِ، نبی اکرم صلی اللہ علیہ وسلم کوٚر اعلان، فرمووُکھ، "لا یدخل الجنہ"، أمِس ترٛاوِ نہٕ جنتس اندر پروردگار۔ أمِس ترٛاوِ نہٕ جنتس اندر، ییٚمِس سیٚکہِ دانس برابر تکبر آسہِ۔ مسلمانو، أسۍ چھِ تکبر سۭتۍ بٔرِتھ، تُہُنٛد تہِ میٲنۍ دِل تکبر سۭتۍ بٔرِتھ، حسدٕ سۭتۍ بٔرِتھ۔ مسلمانس مسلمان سُنٛد حسد، ہمسایس ہمسایہِ سُنٛد حسد، ہمسایہِ چھُنہٕ ہمسایس سۭتۍ کتھٕے کران۔ مسلمانو، یہِ چھُ ییٚمہِ قومُک المیہ۔ أسۍ چھِ وعظ تہِ بوزان، خطابت بھی سماعت کرتے ہیں، حدیث تہِ بوزان، قرآن تہِ بوزان، مگر تیٚلہِ تہِ کران ہمسایہِ سۭتۍ بے وفٲیی، تیٚلہِ تہِ کران رشتہٕ دارن سۭتۍ بے وفٲیی، تیٚلہِ تہِ تھاوان پننِس دِلس اندر حسد۔ اس لیے مسلمانو، حسد نِش بٔچِو۔ یہِ چھُ تمام اعمال کران ضایع۔ کیازِ کہِ بیان کوٚر نبی اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمہِ سٕنٛدِس دِلس برابر، ییٚمہِ سٕنٛدِس دِلس اندر ذرس برابر حسد آسہِ مسلمانو، لا یدخل الجنہ، تٔمِس ترٛاوِ نہٕ جنتس اندر پروردگار۔ تٔمِس پٮ۪ٹھ چھُ جنت حرام۔ ییٚمِس سٕنٛدِس دِلس اندر ذرس برابر حسد آسہِ، ذرس برابر تکبر آسہِ۔ اس لیے مسلمانو، پنُن دِل کرو صاف، کیازِ کہِ ییٚلہِ دِل آسہِ صاف، سورُے جسم چھُ صاف۔ ییٚلہِ دِل آسہِ صاف، یِم اتھٕ تہِ روزن سلامت، یِم أچھ تہِ روزن سلامت، یِم اتھٕ تہِ روزن سلامت مسلمانو۔ اس لیے کرو پننِس دِلس حفاظت۔ اگر حسد آسہِ، اگر بغض آسہِ، کٲنٛسہِ سۭتۍ ملال دری آسہِ، صلہ رحمی کرو، یہِ حسد تراوو، یہِ بغض تراوو۔ یِہوے چھُ یِمن شبن ہُنٛد پیغام۔ یِہوے چھُ شبِ برٲژ ہُنٛد پیغام کہِ اکھ انسان گژھِ پاک گژھُن۔ مگر ییٚلہِ أسۍ دۄہے روٗدۍ ناپاکٕے، تیٚلہِ یی نہٕ اَسہِ کٕہٕنۍ تہِ فٲیدٕ یِم شب کَرٕنۍ مسلمانو۔ یتھ شٲعرن کوٚر بیان، ژٕ اوسُکھ کاٹہٕ جارُک نوٗر، ژےٚ لوگُتھ نار انسانو۔ ژٕ اوسُکھ کاٹہٕ جارُک نوٗر، ژےٚ لوگُتھ نار انسانو۔ کٔرٕتھ انسانیت بدنام، ہا بے عار انسانو۔ کٔرٕتھ انسانیت بدنام، ہا بے عار انسانو۔ محبت بٲگراوُن کیُتھ، کریونکھ قدرتن پیدا۔ محبت بٲگراوُن کیُتھ، کریونکھ قدرتن پیدا۔ چلو گُتھ دین و ایمانس کرُن باپار انسانو۔ چلو گُتھ دین و ایمانس کرُن باپار انسانو۔ بہرحال، بہٕ اوسُس عرض کران، ییٚمہِ سٕنٛدِس دِلس اندر ذرس برابر حسد آسہِ مسلمانو، تٔمۍ سٕنٛز سارے عملہٕ چھُ کران ضایع پروردگار۔ اور بیٚیہِ چھُس نہٕ یتھ رٲژ اندر تہِ مغفرت کران ذاتِ پاکِ حضرت اللہ جل شانہ۔ ترٛیٚیِم کوٚرُکھ بیان، ییٚمۍ انسانن کانٛہہ انسان قتل آسہِ کوٚرمُت، ناحق آسن قتل کوٚرمُت مسلمانو۔ أکۍ مسلمان بٲے آسہِ بیٛاکھ مسلمان بوے ناحق قتل کوٚرمُت، کیازِ کہِ قرآنن کوٚر بیان، اگر انسانیتُک قتل کرو، سُہ گوٚو سارے انسانیتُک قتل مسلمانو۔ ییٚمۍ انسانن قتل آسہِ کوٚرمُت، تٔمِس تہِ چھُنہٕ یتھ رٲژ اندر بخشان ذاتِ پاکِ حضرت اللہ۔ ژوٗرِم شخص کوٚرُکھ بیان، یُس شراب آسہِ چٮ۪وان، یُس شرابُک عادی آسہِ بنیومُت مسلمانو، تٔمِس تہِ چھُنہٕ یتھ رٲژ اندر مغفرت کران ذاتِ پاکِ حضرت اللہ جل شانہ۔ یُس شراب آسہِ چٮ۪وان، أمِس متعلق کوٚر بیان کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، لا يدخل الجنة عاق منان ولا مدمن خمر۔ فرمووُکھ، یُس شراب چٮ۪وان وول آسہِ، یُس شرابُک عادی آسہِ مسلمانو، أمِس تہِ چھُنہٕ یتھ رٲژ اندر مغفرت کران ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ جل جلالہ۔ اکہِ مرتبہ پرو درود شریف، صلی اللہ علیک یا اللہ وسلم علیک یا حبیب، صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ مروزم ژاے ژاے یا محمد، زانڈو جاے جاے یا محمد۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا، صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ غمزدو دیو سادا ژنیرے مدا پان بوزان چھم رسول خدا۔ صلی اللہ علیک یا رسول اللہ وسلم علیک۔ یا حیات النبی حیات چونا امتس پاس نجات۔ صلی اللہ علیک یا رسول اللہ۔ وسلم عليك۔ ہزارہا درود، ہزارہا بذات محمد۔ وورد ورد جانو عليك صلاة۔ بہرحال مسلمانو، بہٕ اوسُس عرض کران تِمن شخصن ہُنٛد تذکر، یِمن شخصن نہٕ یتھ رٲژ اندر تہِ چھُ مغفرت کران پروردگار۔ ژوٗرِم شخص ونیٛاو مےٚ، یُس شراب آسہِ چٮ۪وان، یُس شرابُک عادی آسہِ، تٔمِس تہِ چھُنہٕ یتھ رٲژ اندر مغفرت کران ذاتِ پاکِ حضرت اللہ۔ پوٗنٛژِم کوٚرُکھ بیان۔ پوٗنٛژِم کوٚرُکھ بیان، یُس والدینن ہُنٛد نافرمان آسہِ، یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ، تٔمِس چھُنہٕ یتھ رٲژ اندر مغفرت کران پروردگار۔ کیازِ کہِ أکہِ مٲلۍ ماجہِ چھُ آسان اکھ انسان پولمُت، اکھ اولاد پولمُت مسلمانو۔ اکھ موج کۭژ سختی چھِ تُلان أکِس اولاد سٕنٛدِ خٲطرٕ۔ 9 رٮ۪تن چھُس پننہِ یٔڈ اندر للناوان، پننہِ شِکمس اندر للناوان مسلمانو۔ پتہٕ چھُنہٕ أکِس اولادس یاد روزان۔ اَمے چھُ آمُت تذکر کرنہٕ، یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ، یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ مسلمانو، تٔمِس تہِ چھُنہٕ یتھ رٲژ اندر مغفرت کران پروردگار۔ کیازِ کہِ قرآن مجیدن کوٚر بیان، 15 جاین دیُت قرآن مجیدن حکم، وبالوالدین احسانا۔ تُہۍ کٔرِو پننِس مٲلِس ماجہِ سۭتۍ حسنِ سلوک، پننِس مٲلِس ماجہِ سۭتۍ کٔرِو احسانُک معاملہٕ مسلمانو۔ یہِ چھُ قرآنُک پیغام۔ کیازِ کہِ اکھ مول موج، أمۍ سُنٛد حق ہیٚکِو نہٕ ادا کٔرِتھ مسلمانو۔ أمۍ سُنٛد حق وسِوٕ نہٕ نکھٕ۔ ماجہِ ہٕنٛدٮ۪ن کھورن تل چھُ جنت مسلمانو۔ یُس وۄنۍ مٲلِس ماجہِ ہُنٛد نافرمان آسہِ، ییٚمۍ وۄنۍ پنُن مول موج علیحدٕ آسہِ ترٛوومُت، زانٛہہ ہیٚژٕن نہٕ پننِس مٲلِس ماجہِ خبر، ؤنِو تٔمۍ سٕنٛز عبادت کریو قبوٗل پروردگار؟ گوٚو تٔمِس شخصس تہِ چھُنہٕ یتھ رٲژ اندر مغفرت کران پروردگار، یُس شخص پننٮ۪ن والدینن ہُنٛد نافرمان آسہِ۔ کیازِ کہِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عبداللہ رضی اللہ تعالیٰ عنہ کرن بیان، قال سألت النبي صلى الله عليه وسلم۔ فرمان، بہٕ گوس اکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُم، أيها العمل أحب إلى الله؟ یا رسول اللہ صلی اللہ علیہ وسلم، پروردگارس نزدیک کۄس چھِ بہترین عمل؟ یعنی پروردگارس نزدیک کۄس چھِ سۄ بہترین عمل، یتھ عملہِ سۭتۍ محبت چھُ کران ذاتِ پاک حضرت اللہ؟ فرمونس، اے عبداللہ رضی اللہ تعالیٰ عنہ، ول بوز۔ قال الصلاة على وقتها۔ وقتس پٮ۪ٹھ نماز ادا کرٕنۍ، یہِ چھِ اللہ تبارک و تعالیٰ ہس نزدیک ساروی کھۄتہٕ بہترین عمل پسند۔ امہِ پتہٕ کرن بیان، قلت ثم أي؟ امہِ پتہٕ کۄس چھِ اللہ تبارک و تعالیٰ ہس ساروی کھۄتہٕ بہترین عمل پسند یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمونس، قال بر الوالدین، پننِس مٲلِس ماجہِ سۭتۍ حسنِ سلوک کرُن، والدینن سۭتۍ احسانُک معاملہٕ کرُن۔ والدینن سۭتۍ حسنِ سلوک کرُن۔ امے کرن بیان حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، فرماوان بیان کوٚر کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، من احب ان یبسط لہ فی رزقہ۔ فرمووُس، ییٚمِس انسانس یہِ چھُ پسند کہِ تٔمۍ سٕنٛدِس رزقس گژھِ وسعت کرُن پروردگار، ییٚمِس انسانس یہِ چھُ پسند مسلمانو کہِ تٔمۍ سٕنٛدِس رزقس گژھِ غٲبی برکت کرُن پروردگار، وینسأ لہ فی اثرہ، تٔمۍ سٕنٛز عمرِ گژھِ برکت کرُن پروردگار، أمۍ سٕنٛز عمر گژھِ بڑاوُن پروردگار۔ سُہ کٔرِو پننٮ۪ن والدینن سۭتۍ صلہ رحمی، سُہ کٔرِو پننٮ۪ن والدینن سۭتۍ حسنِ سلوک، تۄہہِ کٔرِو آٹومیٹکلی رزقس برکت پروردگار۔ تُہنٛز عمرِ کرِ برکت ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ جل جلالہ۔ امے کرن بیان حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان نبی اکرم صلی اللہ علیہ وسلم فرموو، ثلاث دعوات مستجابۃ، فرمووُکھ ترٛےٚ دعا چھِ تِم یِم نہٕ رد چھُ کران پروردگار۔ ترٛےٚ دعا چھِ تِم مسلمانو یِم ہر وقتہٕ ہر ساتہٕ اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر قبولیت چھِ آسان۔ اکھ دعا، دعوت المظلوم، ییٚلہِ مظلوم چھُ دعا کران، عرش وٲلِس رۄبس برونٛٹھ کنہِ دعا چھُ کران، أمۍ سُنٛد دعا چھُ قبول کران پروردگار۔ شاباش، کٔمۍ سُنٛد دعا؟ مظلوم سُنٛد دعا۔ دوٚیِم کوٚرُکھ بیان، ودعوت المسافر، ییٚلہِ مسافر چھُ دعا کران، ییٚلہِ اتھٕ چھُ تھوٚد تُلان مسلمانو، أمۍ سُنٛد دعا تہِ چھُنہٕ رد کران پروردگار۔ ترٛیٚیِم دعا کوٚرُکھ بیان، ودعوت الوالد علی ولدہ، سُہ دعا یُس پنُن مول موج پننِس اولاد سٕنٛدِ خٲطرٕ چھُ کران، یہِ دعا تہِ چھُنہٕ رد کران پروردگار۔ یہِ دعا تہِ چھُنہٕ رد کران ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ امے کوٚر بیان حضرت نبی اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ترٛےٚ شخص چھِ تِم یِمن نہٕ جنتس اندر ترٛایہِ پروردگار۔ لا يدخل الجنة منان ولا عاق ولا مدمن خمر۔ یُس احسان جُٹلاون وول آسہِ، ییٚمۍ دُنیاہس اندر احسان جُٹلایہِ، یُس احسان جُٹلاون وول آسہِ مسلمانو، یہِ گژھِ نہٕ جنتس اندر۔ دوٚیِم کوٚرُکھ بیان، لا يدخل الجنة منان ولا عاق، یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ، ییٚمۍ پننٮ۪ن والدینن ہٕنٛز نافرمٲنی آسہِ کٔرمٕژ، أمِس تہِ چھُنہٕ جنتس اندر ترٛاوُن پروردگار۔ ترٛیٚیِم کوٚرُکھ بیان، والمدمن خمر، یُس ہر وقتہٕ ہر ساتہٕ شرابس اندر روٗد، أمۍ سُنٛد دعا تہِ چھُنہٕ قبول کران پروردگار۔ لا يدخل الجنة، یہِ شخص تہِ گژھِ نہٕ جنتس اندر۔ اس لیے مسلمانو، بہٕ اوسُس عرض کران کہِ پوٗنٛژِم شخص چھُ سُہ یُس والدینن ہُنٛد نافرمان آسہِ، ییٚمۍ مٲلِس ماجہِ ہٕنٛز نافرمٲنی آسہِ کٔرمٕژ، تٔمِس تہِ چھُنہٕ یتھ رٲژ اندر مغفرت کران ذاتِ پاکہِ حضرت اللہ جل شانہ۔ بہرحال، اکھ واقعہ بوزناوو، ایمان افروز اکھ واقعہ۔ فرماوان، اکھ اولاد اوس سکوٗلس اندر تعلیٖم حٲصِل کران، اکھ اولاد اوس سکوٗلس اندر تعلیٖم حٲصِل کران، یا اکھ بچہٕ اوس سکوٗلس اندر تعلیٖم حٲصِل کران۔ فرماوان، أمِس ٲس اتھ سکوٗلس اندر موج تہِ نوکری کران، یعنی یہِ ٲس چپرٲسۍ، یہِ ٲس چپرٲسۍ مسلمانو، مگر أمِس ٲس اکٲے أچھ۔ کیٛاہ ٲسٕس؟ أمِس ٲس اکٲے أچھ مسلمانو۔ یہِ ٲس کٲنۍ، یَتھ أسۍ وَنان کٲشِر پٲٹھۍ، یہِ ٲس وۄنۍ کٲنۍ۔ أمِس ٲس بِچارِ اَکٲے أچھ۔ فرماوان، یہِ ٲس أمِس سٕنٛدِس اولاد سٕنٛدِس کلاسَس اندر اَژان، کران ٲس پننِس اولاد سُنٛد دیٖدار، کیازِ کہِ مٲلِس ماجہِ چھُ آسان محبت پننِس اولاد سُنٛد۔ فرماوان، أمِس اولادس ٲس کھسان شرارت۔ ییٚلہِ اولاد گرٕ ووت، فرمونس، "اے میٲنۍ موج، ژٕ چھکھ بار بار اژان میٲنِس کلاسس اندر، ژٕ چھکھ کٲنۍ، مےٚ چھِ یِم دوس یار، یِم چھِم ریسہٕ تُلان۔ ژٕ چھکھ کٲنۍ، ژےٚ چھے موج کٲنۍ، اس لیے ٲسۍ نہٕ ژٕ میٲنِس کلاسس اندر اژان۔" یعنی اولادس گوٚو نہٕ ماجہِ ہُنٛد کلاسس منٛز اژُن برداش کِہیٖنۍ تہِ مسلمانو۔ مگر ماجہِ روٗد یہِ دِلس اندر لیکھِتھ، دوٚپُن، اولاد پولُم، پرنووُم، وٕچھ وۄنۍ کیٛاہ چھُ ونان پنُن اولاد، اے موج، ژٕ چھکھ وۄنۍ کٲنۍ، ژٕ ٲسۍ نہٕ اژان میٲنِس کلاسس اندر۔ مسلمانو، فرماوُن وقتا گُزریو، اولاد گوٚو بوٚڑ، یہِ بنیو وقتُک حٲکِم، یہِ بنیو وقتُک مُلٲزِم۔ فرماوُن یہِ گوٚو وۄنۍ بیٚیِس گامس اندر پرنہِ۔ ییٚلہِ بیٚیِس گامس اندر پرنہِ گوٚو، یہِ لوٚگُن نوکری، أمۍ کوٚر وۄنۍ خاندر، أمِس اوس اہل و عیال بنیوس۔ أمۍ بنٲو پنٕنۍ فیملی الگ، مگر یہِ موج ترٲوٕن پننِس ٹھِکانس پٮ۪ٹھ۔ یہِ موج ترٲوٕن الگ مسلمانو۔ فرماوُن ییٚلہِ واریاہ کال گُزریو، ییٚلہِ وۄنۍ اولادس شُرۍ زٲے، أمِس ماجہِ گوٚو خیال۔ اولادس گوٚو نہٕ خیال کینٛہہ، مگر ماجہِ گوٚو خیال۔ دوٚپُن، ادٕ ووٚنُم پنٕنۍ اولادن، ژٕ چھکھ کٲنۍ، مگر بہٕ گژھٕ پننِس اولادس نِش، بہٕ ہٮ۪مس خبر، کیازِ کہِ مےٚ چھُم دۄد تہٕ دام روٚچھمُت مسلمانو۔ فرماوُن یہِ موج درٛایہِ گرِ، ییٚلہِ اولاد سٕنٛدِس مکانس اندر وٲژ، أمۍ سٕنٛدۍ شُرۍ چھِ آنگنس اندر گِنٛدان۔ فرماوُن ییٚلہِ أمۍ سٕنٛدیو شُرٮ۪و أمِس ماجہِ کُن نظر پیٚیہِ، یِم ژٔلۍ جل جل اندر پننِس بابہٕ صٲبس نِش۔ فرموس، ہے بابا جان، اورٕ آیہِ کۄستام خاتوٗن، تٔمِس چھِ اَکٲے أچھ اور أسۍ چھِ کھوژان، أسۍ چھِ کھوژان۔ فرماوُن یہِ اولاد درٛاو أنٛدرٕ لَجہِ ہٲر ہٮ۪تھ۔ أمۍ تُل لَجہِ ہٲر، تُج نا، لَژھُل تُل نا، اورٕ لاریو ماجہِ۔ فرمونس، ہے میٲنۍ موج، یور ٲسۍ نہٕ یِوان، میٲنۍ اولاد کرے یتھ ہارٹ فیل۔ ژے کٲنۍ چھکھ، یور ٲسۍ نہٕ یِوان، میٲنِس گرس اندر ٲسۍ نہٕ انان تشریف۔ فرماوُن ماجہِ لوٚگ یہِ دِلس اندر مسلمانو، لگہِ سٕے۔ فرماوُن ماجہِ لوٚگ دِلس اندر اور یہِ اوس پننِس مکانس اندر۔ فرماوُن ییٚلہِ کینٛہہ ؤری گُزرے مسلمانو، ییٚلہِ کینٛہہ ؤری گُزرے، ماجہِ باسیو، وۄنۍ چھُ مےٚ ییٚمہِ دُنیا نیرُن، وۄنۍ چھُ مےٚ ییٚمہِ دُنیا انتقال کرُن۔ فرماوُن أمۍ أنۍ گامہٕ وٲلۍ بُلٲیِتھ۔ ییٚلہِ أمۍ گامہٕ وٲلۍ أنۍ بُلٲیِتھ مسلمانو، فرماوُن گامہٕ وٲلۍ أنِن بُلٲیِتھ، یِمن دوٚپُن، تُہۍ تُلِو قلم تہٕ پٮ۪ن، کُنہِ ساتہٕ ما پٮ۪م پننِس نیٚچوِس یاد، توتہِ ہٲوزیوس یِہوٚے تحریٖر، توتہِ ہٲوزیوس یِہوٚے تحریٖر پرِ۔ بہرحال ماجہِ کیٛاہ لیوٚکھ؟ أمۍ لیوٚکھ۔ فرماوُن کینٛہہ ؤری گُزرے، ماجہِ کوٚر انتقال، موج کٔرٕکھ دفن مسلمانو، اولادس آو خیال، دوٚپُن، چھُنا صلاح، وۄنۍ دِمہٕ ہا بہٕ پننہِ ماجہِ نِش نظر، چھُنا صلاح، وۄنۍ ہٮ۪مہٕ ہا بہٕ پننہِ ماجہِ خبر۔ فرماوُن ییٚلہِ مکانس اندر ووت، اتہِ وُچھُن قُلُف دِتھ اتھ مکانس اندر، اتہِ وُچھُن قُلُف۔ اتھ مکانس اندر وُچھُن قُلُف مسلمانو۔ گامس اندر گوٚو معلوم کران، کران کران ووت معلوم۔ فرمونکھ، ہے گامس اندر زندگی بسر کرن والیو، یتھ مکانس اندر ٲس میٲنۍ موج، سۄ چھنہٕ وٕنکیٚس یتھ مکانس اندر کِہیٖنۍ، سۄ کتہِ؟ فرمونس، ہے اولادا، تٔمۍ کوٚر آز برونٛٹھ 2 ؤری انتقال۔ ژےٚ پیٚیہِ آز پنٕنۍ موج یاد، مگر اکھ سِلپا سوٗزٕے تٔمۍ، دوٚپُن، کُنہِ ساتہٕ مےٚ پیٚم اولادس یاد، تٔمِس ہٲوزیو یہِ سِلپ۔ اور سِلپہِ اوس لیکھِتھ، اے میانہِ اولادا، لۄکچارس اندر اوسُکھ گِنٛدان، شُرٮ۪ن سۭتۍ اوسُکھ گِنٛدان، دب لوٚگُے اور أچھ گٔیی سٲرٕے ہلاک۔ یہِ أچھ مۄکلییہِ سٲرٕے۔ مےٚ نیوٗکھ پتہٕ ڈاکٹرن نِش، تِمو دوٚپ، اے موج، أمۍ سُنٛد لال چھُ گوٚمُت ختم۔ أمۍ سُنٛد لال چھُ گوٚمُت ختم، أمِس اَندِ نہٕ۔ اگر ژٕ أمِس وۄنۍ پنُن لال دِکھ، چون اولاد گژھِ ٹھیٖک۔ اے میانہِ اولادا، مےٚ چھُ تَمہِ ساتہٕ پانس لال کوٚڑمُت اور سُے چھُ مےٚ ژےٚ دیُتمُت، تَمے بنییَس بہٕ کٲنۍ۔ فرماوُن أمۍ اولادن دِژے پتہٕ بٕتھِس ژنٛجہِ۔ أمۍ کریاو پتہٕ ہاے افسوس، مگر وقت اوس گوٚمُت مسلمانو۔ گوٚو أمۍ ماجہِ کۭژ دِژ أکِس اولاد سٕنٛدِ خٲطرٕ قۄربٲنی، پتہٕ اوسُس اولادٕے ونان، اے میٲنۍ موج، ژٕ چھکھ کٲنۍ۔ پتہٕ پشتوو أمۍ۔ مگر وقت اوس گوٚمُت مسلمانو۔ مےٚ پیوٚن یاد عوام بن حوشب رحمت اللہ تعالیٰ علیہ فرماوان، یہِ اوس تھدِ پایُک بزرگ مسلمانو۔ أمِس گوٚو اَکہِ دۄہ سفر اَکہِ قبرستان کِنۍ۔ فرماوان، أکِس قبرِ کُن پیٚیَس نظر، أکِس قبرِ کُن پیٚیَس نظر۔ فرماوان، أکِس قبرِ کُن پیٚیَس نظر۔ اتھ قبرِ اندر آسہٕ، یِتھ پٲٹھۍ کھر چھُ ٹانٛگہٕ دِوان، امہِ قبرِ اندر آسہٕ یِمے ٹانٛگہٕ گژھان۔ فرمان عوام بن حوشب سپدیو حیران۔ یہِ گوٚو اتھ بستی اندر، أمۍ کوٚر معلوم۔ فرماوان، أمۍ کوٚر معلوم کہِ یتھ قبرستانس اندر چھِ یہِ قبر، یہِ کٕہٕنٛز قبر چھِ؟ اور أمِس آو وننہٕ، یہِ چھُ فلٲنی بٕجہِ ماجہِ ہُنٛد فلٲنی نیٚچُو۔ فرماوان، عوام بن حوشب گوٚو أمِس بٕجہِ ماجہِ نِش، سلام کٔرٕن۔ فرمونس، اے موج، کیٛاہ دلیل، چٲنِس اولادس کیٛازِ یوٗت عذاب؟ مےٚ وُچھ تٔمِس یِتھ پٲٹھۍ سُہ جانور کرٛٮ۪کہٕ دِوان، یِتھے پٲٹھۍ وُچھ مےٚ سُہ قبرِ اندر کرٛٮ۪کہٕ دِوان۔ اے میٲنۍ موج، تٔمِس کیٛازِ یوٗت عذاب؟ فرمونس، عوام بن حوشب، کیٛاہ ونے، کیٛاہ ونے، میون نیٚچوٗ اوس شرابُک عٲدی۔ بہٕ اوسَس دپان، نَے اولادا، مہ چےٚ شراب، مگر سُہ اوسُم ونان، اے میٲنۍ موج، مہ دِ کرٛٮ۪کہٕ، زن چھےٚ کھر دِوان کرٛٮ۪کہٕ، زن چھےٚ کھر ٹانٛگہٕ دِوان۔ فرمونس، اے عوام بن حوشب، أمۍ سُنٛد سپدیو انتقال أتھۍ حالتس اندر، یتھ وقتس مےٚ یہِ پام اوس دِوان، دپان اوسُم، ژٕ کر ژھۄپہٕ، ژےٚ چھے ہُہ آواز نیران، یہِ آواز نیران۔ تٔتھۍ وقتس چھِ أمِس قبرِ اندر تِمے کرٛٮ۪کہٕ گژھان مسلمانو۔ سانہِ خٲطرٕ چھُ عبرت کہِ پننٮ۪ن والدینن کرو ریسپیکٹ، یِمن سۭتۍ کرو احسانُک معاملہٕ، یِمن سۭتۍ کرو رٕژرُک معاملہٕ۔ کیازِ کہِ پیغمبر اسلام ٲسۍ یِہے دعوت ہٮ۪تھ نبی اکرم صلی اللہ علیہ وسلم، ماجہِ ہٕنٛدٮ۪ن کھورن تل چھُ جنت مسلمانو۔ اگر تگہِ حٲصِل کرُن، جنت چھُے برونٛٹھ کنی۔ مگر أسۍ بنے نافرمان، أسۍ بنے مسلمانو مٲلِس ماجہِ ہٕنٛدۍ نافرمان۔ بہرحال، بہٕ اوسُس عرض کران کہِ أمِس شخصس تہِ بخشِن پروردگار، یُس شخص مٲلِس ماجہِ ہُنٛد نافرمان آسہِ۔ اس لیے پننِس مٲلِس ماجہِ کرو عزت۔ اگر گٔمٕژ آسہِ وُنیُک تام غفلت، اگر گٔمٕژ آسہِ وُنیُک تام ملال دٲری، یِمن سۭتۍ کرو محبت، مٲلِس ماجہِ سۭتۍ کرو حسنِ سلوک۔ قرآنس منٛز چھُ لیکھِتھ، مسلمانو، مٲلِس ماجہِ تہِ مہٕ کٔرِو اُف، اُف، اُف۔ پتہٕ چھَنہٕ زورٕ کتھٕے، پتہٕ وۄتھو أسۍ مٲلِس ماجہِ واپس، پتہٕ کرو أسۍ غلط کلام۔ بہرحال، بہٕ اوسُس عرض کران، وبالوالدین احسانا، پننِس مٲلِس ماجہِ سۭتۍ کٔرِو حسنِ سلوک۔ اکہِ مرتبہٕ پوٚر درود شریف، صلی اللہ علیک یا۔ باللہ خدا از خود گوٚمُت مشتاق چون، مدعا چھُے دوستس یاران چون۔ صلی اللہ علیک یا اللہ وسلم علیک یا حبیب اللہ۔ قدم چٲنی مبارک لامکانس، جہانس پوشوُن نوران چون۔ اللہ صلی اللہ علیہ۔ رسول الله وسلم عليك۔ تمنا چھُم جبیٖنس شوق سجدُک، پیمے پادن یِمے استان چون۔ اللہ صلی اللہ علیک یا۔ بہرحال مسلمانو، بہٕ اوسُس عرض کران، پوٗنٛژِم شخص یُس والدینن ہُنٛد نافرمان آسہِ، تٔمِس چھُنہٕ یتھ رٲژ اندر مغفرت کران ذاتِ پاکِ حضرت اللہ۔ شیٚیِم کوٚرُکھ بیان، یُس زانی آسہِ، یُس عادی زانی آسہِ مسلمانو، تٔمِس تہِ چھُنہٕ یتھ رٲژ اندر مغفرت کران ذاتِ پاکِ حضرت اللہ۔ کیازِ کہ نبی اکرم صلی اللہ علیہ وسلم فرمو، حضرت ابو ہریرہ کرن روایت کہ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموک، عن اکثر ما یدخل النار۔ فرموک، اکثر لُکھ واتن دۄیو چیٖزو سۭتۍ جہنمس اندر۔ اکثر لُکھ واتن دۄیو چیٖزو سۭتۍ جہنمس اندر مسلمانو۔ اکثر لُکھ گژھن دۄیو چیٖزو سۭتۍ جہنمٕکۍ شکار۔ اکھ کوٚرُکھ بیان، الفم والفرج، یُس پنٕنۍ زبان غلط استعمال کرِ، یُس پنٕنۍ زبان غلط استعمال کرِ۔ فرمووُکھ، اکثر لُکھ واتن امے زبٲنۍ سۭتۍ جہنمس اندر۔ دوٚیِم کوٚرُکھ بیان، الفم والفرج، ییٚمۍ پنُن شرمگاہ غلط استعمال آسہِ کوٚرمُت، ییٚمۍ پنُن شرمگاہ غلط استعمال آسہِ کوٚرمُت مسلمانو، تٔمِس چھُنہٕ یتھ رٲژ اندر بخشان پروردگار۔ فرموکھ، یِمو دۄیو چیٖزو سۭتۍ واتن اکثر لوٗکھ قیامتس اندر جہنمس اندر مسلمانو۔ گوٚو، یُس عادی زانی آسہِ، أمِس تہِ چھُنہٕ یتھ رٲژ اندر مغفرت کران کِہیٖنۍ تہِ پروردگار۔ بیٛاکھ شخص کوٚرُکھ بیان، قطعی رحمی کرن وول، یعنی ییٚمۍ قطعی رحمی آسہِ کٔرمٕژ، ییٚمۍ ہمسایس سۭتۍ کتھ آسہِ ترٲومٕژ، ییٚمۍ رشتہٕ دارن سۭتۍ کتھ آسہِ ترٲومٕژ، یعنی رشتہٕ آسن ژوٚٹمُت، ہمسایت آسن ژٔٹمٕژ۔ اگر أسۍ پننِس پانس نظر دِمو، مےٚ چھُ باسان وٕنکیٚس آسہِ نہٕ کٕہٕنۍ ہمسایس سۭتۍ کتھ کران۔ یہِ چھِ سٲنۍ حالت مسلمانو۔ فرمووُکھ، لا یدخل الجنۃ قاطع۔ یُس قطع رحمی کرن وول چھُ، ییٚمۍ ہمسایس سۭتۍ قطع رحمی آسہِ کٔرمٕژ، ییٚمۍ رشتہٕ دارن سۭتۍ قطع رحمی آسہِ کٔرمٕژ، نبی اکرم صلی اللہ علیہ وسلم فرمو، لا یدخل الجنۃ قاطع۔ فرمو، یہِ انسان تہِ گژھِ نہٕ جنتس اندر، یہِ انسان تہِ گژھِ نہٕ جنتس اندر مسلمانو۔ بیٛاکھ شخص کوٚرُکھ بیان، مجوسی، یُس شکل آسہِ بناوان، یُس پرنٹ آسہِ بناوان، یہِ شخص تہِ گژھِ نہٕ جنتس اندر۔ أمِس تہِ چھُنہٕ یتھ رٲژ اندر مغفرت کران ذاتِ پاکِ حضرت اللہ۔ بیٛاکھ شخص کوٚرُکھ بیان، چُغل خور، یُس غیبت آسہِ کران، یُس ونا ونی آسہِ کران مسلمانو، یُس أکِس بیٚیہِ سٕنٛز غیبت آسہِ کران، بیوٗٹھ دُکانس پٮ۪ٹھ اور لٲجِن غیبت کرٕنۍ، بیٖٹھ نفر ژور اور لٲجِن غیبت کرٕنۍ۔ فرمووُکھ، أمِس شخصس تہِ چھُنہٕ یتھ رٲژ اندر مغفرت کران ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ جل جلالہ۔ اس لیے مسلمانو، ییٚمہِ شبُک چھُ یِہوٚے پیغام، اگر وٕنیُک تام غفلت آسہِ گٔمٕژ، اگر وٕنیُک تام گۄناہ آسن گٔمٕتۍ، اگر وٕنیُک تام سہو خطا آسن گٔمٕتۍ، اتھ چھُ اکوے علاج، اتھ چھُ اکوے علاج، توبۃ نصوحا۔ توبہٕ کرو، پروردگار سٕنٛدِس دربارس اندر یِمو، معٲفی ہٮ۪مو پروردگارس۔ کیازِ کہ قرآن مجیدن کوٚر بیان، یا ایھا الذین آمنوا، اے ایمان انن والیو، توبوا الی اللہ توبۃ نصوحا، کٔرِو توبہٕ پروردگار سٕنٛدِس دربارس اندر، توبۃ نصوحا، سُہ توبہٕ کٔرِو، بار دُبار گٔژھِو نہٕ گۄنہس قریب گژھان۔ سُہ توبہٕ کٔرِو، بار دُبار گٔژھِو نہٕ گۄنہس قریب گژھٕنۍ کِہیٖنۍ تہِ۔ مسلمانو، یِہوٚے گوٚو حقیٖقی توبہٕ۔ بیٛاکھ گوٚو، وٕنکٮ۪س کرو توبہٕ، صُبحن کرو گۄناہ، شامنس کرو توبہٕ، کٲلۍکٮ۪تھ کرو گۄناہ۔ سُہ توبہٕ چھُنہٕ قابلِ قبوٗل۔ اس لیے اگر توبہٕ کرو یتھ رٲژ اندر، مکمل توبہٕ کرو، مکمل وعدٕ کرو پروردگارس سۭتۍ، اے عرش والہِ رۄبا، وُنیُک تام گٔے گۄناہ، وُنیُک تام گٔے غفلت، مگر ییٚمہِ اورٕ گژھِ نہٕ وۄنۍ کِہیٖنۍ تہِ۔ مسلمانو، کیازِ کہ ییٚلہِ اکھ انسان گۄناہ چھُ کران، ییٚلہِ اکھ انسان گۄناہس اندر مبتلا چھُ گژھان، ییٚلہِ اکھ انسان گۄناہ چھُ کران، مسلمانو، أمِس چھُ 10 نۄقصان واتان۔ گۄناہ چھِ ہتہٕ بٔدی قٕسم۔ کانٛہہ نٮ۪ماز ترٛایہِ، یہِ تہِ گوٚو گۄناہ۔ کانٛہہ ہمسایس سۭتۍ لڑٲے کرِ، یہِ تہِ گوٚو گۄناہ۔ کانٛہہ رشتہٕ دارن سۭتۍ قطع رحمی کرِ، یہِ تہِ گوٚو گۄناہ۔ کانٛہہ بدکٲری کرِ، یہِ تہِ گوٚو گۄناہ۔ کانٛہہ والدینن ہٕنٛز نافرمٲنی کرِ، یہِ تہِ گوٚو گۄناہ۔ کانٛہہ ہمسایس سۭتۍ جھگڑٕ کرِ، یہِ تہِ گوٚو گۄناہ۔ مسلمان کرِ مسلمان سٕنٛز غٲبت، یہِ تہِ گوٚو گۄناہ۔ بہرحال، گۄناہس چھِ ہتہٕ بٔدی صوٗرتہٕ۔ مےٚ چھُ بیان کرُن کہِ ابو لیث سمرقندی چھُ کران بیان کہِ أکِس گۄناہس چھِ 10 نۄقصان۔ شاباش، أکِس گۄناہس چھِ 10 نۄقصان۔ مسلمانو، گۄڈٕنیُک نۄقصان، گۄڈٕنیُک نۄقصان، ییٚلہِ اکھ انسان گۄناہس اندر مبتلا چھُ گژھان، ییٚلہِ اکھ انسان گۄناہ چھُ کران، أمِس چھُ ناراض گژھان ذاتِ پاکہِ حضرت اللہ۔ یہِ گوٚو ساروی کھۄتہٕ بوٚڑ نۄقصان۔ ییٚمِس خۄدایہِ گوٚو ناراض، ییٚمِس پروردگارٕے گوٚو ناراض، تٔمِس انسانس کیٛاہ بنہِ؟ گوٚو گۄڈٕنیُک نۄقصان، ییٚلہِ اکھ انسان گۄناہ چھُ کران، أمِس چھُ گۄڈٕنیُک نۄقصان واتان یِہوٚے کہِ أمِس چھُ ناراض گژھان ذاتِ پاکہِ حضرت اللہ۔ دوٚیِم نۄقصان کہِ شیطان چھُ اَمہِ ساتہٕ خۄش گژھان۔ یہِ چھُ شیطان سُنٛد غلام بنان۔ مسلمانو، ییٚلہِ اکھ انسان گۄناہ چھُ کران، اَمہِ ساتہٕ چھُ شیطان واریاہ خۄش گژھان، کیازِ کہِ یہِ چھُ شیطان سُنٛد غلام بنان۔ کیازِ کہِ شیطان چھُ أکِس انسانس کھُلم کھُلا دُشمن۔ یہِ چھُ کھُلم کھُلا دُشمن مسلمانو، اور أسۍ چھِ دُشمن سٕنٛز پیروی کران۔ ییٚلہِ گۄناہ کوٚر، گوٚو اَسہِ کٔر شیطان سٕنٛز پیروی۔ گوٚو دوٚیِم نۄقصان، اَمہِ سۭتۍ چھُ شیطان خۄش گژھان۔ یُس شیطان وَدُن گوٚژھ، اور أسۍ چھِن سُہ دۄہس تہِ کران خۄش اور راتس اندر تہِ خۄش کران۔ ترٛیٚیِم نۄقصان مسلمانو، ییٚلہِ اکھ انسان گۄناہ چھُ کران، ییٚلہِ اکھ انسان پروردگار سُنٛد نافرمٲنی چھُ کران، یہِ چھُ گژھان جہنمس قریب۔ پروردگار بچٲیِن۔ غورٕ سان کرو سماعت، غورٕ سان بوٗزِو مسلمانو، ییٚلہِ اکھ انسان گۄناہ چھُ کران، یہِ چھُ گژھان جہنمس قریب۔ یہِ گوٚو ترٛیٚیِم نۄقصان۔ ژوٗرِم نۄقصان مسلمانو، یہِ چھُ جنتہٕ نِش دوٗرن۔ یہِ چھُ گژھان جہنمس قریب اور جنتہٕ نِش چھُ دوٗرن اکھ انسان۔ یُس انسان گۄناہ چھُ کران۔ پوٗنٛژِم کوٚرُکھ بیان، یہِ چھُ کران پننِس نفسس سۭتۍ بے وفٲیی۔ ییٚلہِ اکھ انسان گۄناہ چھُ کران، یہِ چھُ کران پننِس نفسس سۭتۍ بے وفٲیی۔ أمۍ کوٚر پنُن نفس نارس قٲبِل مسلمانو۔ یہِ چھُ نِوان پنُن جسم نارس قریب۔ اس لیے کٔرِو پننِس پانس محاسبہ۔ پننِس پانس کٔرِو محاسبہ، تزکیہ نفس کٔرِو۔ یہِ گوٚو پوٗنٛژِم نۄقصان مُسلمانو۔ شیٚیِم نۄقصان کہِ أمۍ سُنٛد نفس چھُ گژھان ناپاک۔ ییٚلہِ اکھ اِنسان گۄناہ چھُ کران، ییٚلہِ اکھ اِنسان پروردگار سٕنٛز نافرمٲنی چھُ کران، مُسلمانو، أمۍ سُنٛد نفس چھُ گژھان ناپاک، أمۍ سُنٛد نفس چھُ بنان نجاست، ناپاک بنان أمۍ سُنٛد نفس، مُسلمانو۔ ییٚلہِ اکھ اِنسان ناپاک گوٚو، پتہٕ کِتھ پٲٹھۍ گژھِ پیش اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر؟ یہِ گوٚو شیٚیِم نۄقصان۔ سٔتِم نۄقصان، یِم أمِس فرشتہٕ چھِ آسان، اکھ چھُس آسان دٔچھنہِ اَنٛدٕ، بیٛاکھ چھُس آسان کھوورِ اَنٛدٕ۔ یہِ چھُ واتناوان یِمن تکلیٖف۔ ییٚلہِ اکھ اِنسان گۄناہ چھُ کران، کرامن کاتبین، یِمن چھُ واتان تکلیٖف مُسلمانو۔ ٲٹھِم نۄقصان، ییٚلہِ اکھ اِنسان گۄناہ چھُ کران، کیازِ کہِ یہِ چھُ أمۍ سٕنٛدِس نامہ اعمالس اندر درج گژھان۔ یہِ نامہ اعمال چھُ یِوان نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس دربارس اندر پیش کرنہٕ اور امہِ سۭتۍ چھُ ناراض گژھان ذاتِ پاکہِ حضرت اللہ۔ امہِ سۭتۍ چھُ ناراض گژھان کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس دربارس اندر سٲنۍ نامہ اعمال چھِ پیش یِوان کرنہٕ، اگر تتھ نامہ اعمالس اندر گۄناہ ٲسۍ مُسلمانو، ؤنِو، غم چھُ گژھان محمد رسول اللہ، غمگیٖن چھُ گژھان نبی اکرم صلی اللہ علیہ وسلم۔ نٔیِم نۄقصان، گۄناہ چھُ نٔیِم نۄقصان۔ ییٚلہِ اکھ اِنسان گۄناہ چھُ کران، یہِ چھُنہٕ پتہٕ مُسلمانس کُن وٕچھان، یہِ چھُ واتان مُسلمانس تہِ نۄقصان۔ امہِ سۭتۍ چھُ سماجس پٮ۪ٹھ اثر پٮ۪وان، امہِ سۭتۍ چھُ بستی پٮ۪ٹھ اثر پٮ۪وان مُسلمانو۔ اور دوٚیِم نۄقصان، ییٚتٮ۪س یہِ گۄناہ چھُ کران اکھ اِنسان، ییٚتٮ۪س تہِ اکھ اِنسان گۄناہ چھُ کران زٔمیٖنس پٮ۪ٹھ، یہِ زٔمیٖن تارٮ۪س قیامتس اندر گوٲہی۔ اے بندا، بے پروردگارن پاک بنایس، مے پٮ۪ٹھ کٔرِتھ دُنیاہس اندر گۄناہ اور قیامتس اندر تارِ گوٲہی مُسلمانو۔ گوٚو ییٚلہِ اکھ اِنسان گۄناہ چھُ کران، أمِس چھِ یِمے 10 نۄقصان واتان۔ أمِس چھِ یِمے 10 نۄقصان واتان مُسلمانو۔ اَمے کوٚر پروردگارن بیان قرآنِ مجیدس اندر، وَتُوبُوا إِلَى اللَّهِ جَمِيعًا۔ اے ایمان انن والیو، کٔرِو توبہٕ، رٔلِتھ میٖلِتھ کٔرِو توبہٕ اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر، أَيُّهَا الْمُؤْمِنُونَ لَعَلَّكُمْ تُفْلِحُونَ۔ تُہُنٛد توبہٕ کرِ قبوٗل پروردگار، ییٚلہِ تُہۍ توبہٕ کٔرِو، لَعَلَّكُمْ تُفْلِحُونَ، تُہۍ سپدِو کامیاب۔ تُہۍ سپدِو کامیاب۔ کیازِ کہِ گۄناہ پتہٕ چھُ ضروٗری أکِس اِنسانس پزِ توبہٕ کرُن مُسلمانو۔ لَعَلَّكُمْ تُفْلِحُونَ۔ ییٚلہِ تُہۍ پروردگار سٕنٛدِس دربارس اندر توبہٕ کٔرِو، تُہنٛدۍ گۄناہ کرِ معاف ذاتِ پاکہِ حضرت اللہ۔ کیازِ کہِ قرآنِ مجیدس اندر چھُ بیان، إِنَّ اللَّهَ يُحِبُّ التَّوَّابِينَ۔ فرماوان پروردگار، یِم توبہٕ کرن وٲلۍ بندٕ چھِ آسان، یِمو توبہٕ چھُ کوٚرمُت میٲنِس دربارس اندر، تِمن چھُ پاک کران پروردگار۔ اکھ چھُکھ پاک کران اور بیٚیہِ چھُکھ پسند تہِ کران پروردگار۔ پروردگار چھُس فرماوان، اے میانہِ بندا، ادٕ کوٚرُتھ گۄناہ، ول کر توبہٕ، بہٕ کرٕ چون توبہٕ قبوٗل، کیازِ کہِ بہٕ چھُس غفور الرحیٖم، بہٕ کرٕ ژےٚ پٮ۪ٹھ رحم۔ گوٚو ییٚلہِ اکھ اِنسان توبہٕ چھُ کران، اللہ تبارک و تعالیٰ چھُ أمِس سۭتۍ محبت کران مُسلمانو۔ اللہ تبارک و تعالیٰ چھُ أمِس سۭتۍ محبت کران۔ کٔمِس سۭتۍ؟ توبہٕ کرن وٲلِس سۭتۍ، مسلمانو، گۄناہ گارس سۭتۍ نہٕ۔ اس لیے پزِ توبہٕ کرُن۔ اگر گٔے وُنیُک تام غفلت، اگر گٔے وُنیُک تام غفلت مسلمانو، اس لیے پزِ أکِس انسانس توبہٕ کرُن۔ بہرحال، بیان کوٚر نبی اکرم صلی اللہ علیہ وسلم، فرمووُکھ، میانیو امتیو، اگر تُہۍ گۄناہس اندر مبتلا گٔیوٕ، اگر تُہۍ گۄناہس اندر مبتلا گٔیوٕ، گۄناہ چھِو کران، لٲزمن ٲسۍزیو استغفار کران، فوراً ٲسۍزیو استغفار کران مسلمانو۔ کیازِ کہِ ییٚلہِ اکھ انسان گۄناہ چھُ کران، پتہٕ چھُ پروردگار سٕنٛدِس دربارس اندر اقرار کران، اے عرشہِ والہِ رۄبا، مےٚ گوٚو گۄناہ، مےٚ کٔر چٲنۍ نافرمٲنی، بہٕ گوٚوُس چون سرکش۔ نبی اکرم صلی اللہ علیہ وسلمو فرمو، فوراً ٲسۍزیو پننٮ۪ن گۄناہن پٮ۪ٹھ توبہٕ کران۔ کیازِ کہِ تاب اللہ علیہ، یہِ توبہٕ چھُ قبول کران پننِس دربارس اندر ذاتِ پاکہِ حضرت اللہ جل شانہ۔ أکِس انسان سُنٛد توبہٕ چھُ کران توٚتس تام قبول پروردگار، یوٚتس تام أکِس انسانس لاسٹُک شاہ تہِ کھسہِ مسلمانو ہٹہِ اندر، توٚتس تام کرِ أمۍ سُنٛد توبہٕ قبول پروردگار۔ توٚتس تام چھُ توبٕکۍ دروازٕ یَلَے مسلمانو۔ بہرحال، 10-20 منٹن کرو ریسٹ۔ کٲنٛسہِ اگر نعت آسہِ پرُن، پتہٕ پکناوو یِہوٚے موضوع برونٛٹھ کہِ مختلف قومن ہٕنٛز کرو ذکر، قومِ ثمودس کُس عذاب کوٚر پروردگارن، قومِ لوٗطس کُس عذاب کوٚر پروردگارن۔ امہِ پتہٕ کرو یِہوٚے بیان۔ پروردگار دِیِن بوزنہٕ کھۄتہٕ عمل کرنُکُے توفیق۔ بہرحال، 10-20 منٹن کرو أسۍ ریسٹ، تیٖتِس کالس پرن برادر نعت اور تُہۍ دِیِو سپورٹ انشاءاللہ عز و جل۔ اگر بیٚیہِ تہِ آسہِ کٲنٛسہِ پرُن تہٕ پٔرِو۔ ترٛیش۔ چاے۔ ژٕ وٕچھ بۄن چاے۔ چاے کپا کھالنا؟ صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله، وسلم عليك يا۔ بہٕ بَرَے پیالہٕ وَلو عربہٕ کہِ لالہٕ وَلو۔ بہٕ بَرَے پیالہٕ وَلو عربہٕ کہِ لالہٕ، سون از سالہٕ وَلو عربہٕ کہِ۔ دِس بٔڑ بٔڑ آلو۔ بہٕ بَرَے پیالہٕ وَلو عربہٕ کہِ لالہٕ وَلو۔ سون از سالہٕ وَلو عربہٕ کہِ لالہٕ وَلو۔ دۄہ درٛام ووتُم شام، یِنہٕ حض مےٚ روزم پام۔ دۄہ درٛام ووتُم شام، یِنہٕ حض مےٚ روزم۔ چھُس دِوان نالہٕ وَلو عربہٕ۔ کے لال والو۔ چھُس دیوان نال والو، عرب کے لال والو، پیالہٕ والو، عرب کے لال والو، سون از سال والو، عرب کے لال والو۔ پتہٕ موسیٰ طورس، مشتاق گوٚو نوٗرس۔ کھوٚت موسیٰ طورس، مشتاق گوٚو نوٗرس۔ نوٗرِ ہلال والو، عرب کے لال والو، نوٗرِ ہلال والو، عرب کے لال والو، بابرے پیالہٕ والو، عرب کے لال والو، سون از سال والو، عرب کے لال والو۔ مژرٲوتھن زلیخا، کتہِ یوسف زلیخا۔ مژرٲوتھن زلیخا، کتہِ یوسف زلیخا۔ وُچھتس زال والو، عرب کے لال والو۔ وُچھتس زال والو، عرب کے لال والو۔ بابرے پیالہٕ والو، عرب کے لال والو۔ سون از سال والو، عرب کے لال والو۔ سورے والضحیٰ، یاسین بطٰہیٰ۔ پرے سورے والضحیٰ، یاسین بطٰہیٰ۔ ماہِ ہلال والو، عرب کے لال والو۔ ماہِ ہلال والو، عرب کے لال والو۔ سون از سال والو، عرب کے لال والو۔ بابرے پیالہٕ والو، عرب کے لال والو۔ ناو چھم در دریا واو طوفان کرٛوٗٹھ آو۔ ناو چھم در دریا واو طوفان کرٛوٗٹھ آو۔ لاگتم بال والو، عرب کے لال والو۔ لاگتم بال والو، عرب کے لال والو۔ بابرے پیالہٕ والو، عرب کے لال والو۔ سون از سال والو، عرب کے لال والو۔ کتھ وتہِ پٮ۪ٹھ پیارے دوٚدمُت چھُس بہٕ نارے۔ کتھ وتہِ پٮ۪ٹھ پیارے دوٚدمُت چھُس بہٕ نارے۔ وُچھتم کمہِ حالو، عرب عربٕکے لال والو۔ بابرے پیالہٕ والو، عربٕکے لال والو۔ سون از سالہٕ والو۔ عربٕکے لال والو۔ پرویزس چھُ آمُت مژر، سیٖنس پھیوٗرُم تژر۔ رئیسس چھُ آمُت مژر، سیٖنس پھیوٗرُم تژر۔ وۄنۍ کوٗتاہ ژالو عربٕکے لال والو۔ وۄنۍ کوٗتاہ ژالو عربٕکے لال والو۔ بابرے پیالہٕ والو، عربٕکے لال والو۔ سون از سالہٕ والو، عربٕکے لال والو۔ سون از سالہٕ والو، عربٕکے لال والو۔ نہ آسہِ آرام ییٚمِس بیمارس، سُہ روزِ یارس از انتظارس۔ نہ آسہِ آرام ییٚمِس بیمارس، سُہ روزِ یارس از انتظارس۔ ژٕ تھاو کامل یقین مقام، دوا سُہ دادین دی بیمارس۔ ژٕ تھاو کامل یقین مقام، دوا سُہ دادین دی بیمارس۔ ژٕ تھاو کامل یقین مقام، دوا سُہ دادین دی بیمار۔ مریض نادان، مرض غمگین، چھُ قدمی نازن ہاران شفاعت۔ مریض نادان، مرض غمگین، چھُ قدمی نازن ہاران شفاعت۔ سُہ مسکراوی، نظر ژےٚ تراوی، سُہ مسکراوی، نظر ژےٚ تراوی۔ یی ہایاوُن ژےٚ نو بہار، یی ہایاوُن ژےٚ نو بہار۔ ژٕ تھاو کامل یقین محکم، دوا سُہ دادین دی بیمار۔ نہ آسہِ آرام ییٚمِس بیمارس، سُہ روزِ یارس از انتظار۔ ژٕ تھاو کامل یقین محکم، دوا سُہ دادین دی بیمار۔ یہِ حال چونُے تٔمِس چھِ معین، بنُن تہٕ گُزرُن وُچھان سورُے۔ یہِ حال چونُے تٔمِس چھِ معین، بنُن تہٕ گُزرُن وُچھان سورُے۔ علم دارِ ژٕ روز پیاران، علم دارِ ژٕ روز پیاران۔ بارس حلمس امیدوار، بارس حلمس امیدوار۔ ژٕ تھاو کامل یقین محکم، دوا سُہ بیمار۔ نہ آسہِ آرام ییٚمِس بیمار۔ سُہ روزِ یار از انتظار۔ ژٕ تھاو کٲمِل یقیٖن محکم، دوا سُہ دٲدِ دِیہِ بیمار۔ گٔمٕژ زِندٕ سٕے قبر مےٚ چھم نا۔ صبر مےٚ ما چھُم خبر ژےٚ چھے نا۔ گٔمٕژ ہا زِندٕ سٕے قبر مےٚ چھم نا۔ صبر مےٚ ما چھُم خبر ژےٚ چھے نا۔ غمو تہٕ دادیو ژٔٹِتھ بہٕ ترٛووُس۔ غمو تہٕ دادیو ژٔٹِتھ بہٕ ترٛووُس۔ زِندَے بہٕ ژامُت چھُسَے مزار۔ زِندَے بہٕ ژامُت چھُسَے مزار۔ ژٕ تھاو کامل یقیٖن محکم، دوا سُہ دادٮ۪ن دِیہِ بیمار۔ ژٕ تھاو کامل یقیٖن محکم، دوا سُہ دادٮ۪ن دِیہِ بیمار۔ نہ آسہِ آرام ییٚمِس بیمار، سُہ روزِ یار از انتظار۔ ژےٚ روٚس مےٚ کُس چھُم شفیق دلبر، ییٚمِس بہٕ ونہٕ ہا یہِ حالِ ابتر۔ ژےٚ روٚس مےٚ کُس چھُم شفیق دلبر، ییٚمِس بہٕ ونہٕ ہا یہِ حالِ ابتر۔ سہارٕ چانہِ مےٚ چھم ضروٗرت۔ سہارٕ چانہِ مےٚ چھم ضروٗرت۔ سہارٕ دِکھ نا مےٚ بے سہارٕ۔ سہارٕ چانہِ مےٚ چھم ضروٗرت۔ سہارٕ دِکھ نا مےٚ بے سہارٕ۔ ژٕ تھاو کامل یقیٖن محکم، دوا سُہ دادٮ۪ن دِیہِ بیمار۔ نہ آسہِ آرام ییٚمِس بیمار، سُہ روزِ یار از انتظار۔ سورُے یہِ دُنیا گوٚمُت چھُ پھیٖرِتھ، چھےٚ بس اُمیدا فقط مےٚ چٲنی۔ سورُے یہِ دُنیا گوٚمُت مےٚ پھیٖرِتھ، چھےٚ بس اُمیدا فقط مےٚ چٲنی۔ پتہٕ وَنان حامد صٲب، ؤسۍ خزانن گژھِ کٔمی کیٛاہ؟ ؤسۍ خزانن گژھِ کٔمی کیٛاہ؟ سٲرٕے خۄدٲیی ژےٚ اختیار۔ سٲرٕے خۄدٲیی ژےٚ اختیار۔ ؤسۍ خزانن گژھِ کٔمی کیٛاہ؟ سٲرٕے خۄدٲیی ژےٚ اختیار۔ ژٕ تھاو کامل یقیٖن محکم، دوا سُہ دادٮ۪ن دِیہِ بیمار۔ نہ آسہِ آرام ییٚمِس بیمار، سُہ روزِ یارس از انتظار۔ ژٕ تھاو کامل یقیٖن محکم، دوا سُہ دادٮ۪ن دِیہِ بیمار۔ نہ آسہِ آرام۔ ییٚمِس بیمارس، سُہ روزِ یارس از انتظار۔ ژٕ تھاو کٲمِل یقین محکم، دوا سُہ دادٮ۪ن دِیہِ بیمار۔ نہ چھےٚ مےٚ کٔرمٕژ عمل مےٚ کٔرمٕژ، سوا گُناہ مےٚ کیٛاہ چھِ حٲصِل؟ وۄنۍ رٔٹ زیرِ داماد، ژٕ ساے کٔرۍزٮ۪م مےٚ بیدار۔ ژٕ تھاو کٲمِل یقین محکم، دوا سُہ دادٮ۪ن دِیہِ بیمار۔ کٲمِل یقین محکم، دوا سُہ دادٮ۪ن دِیہِ بیمار۔ ژٕ تھاو کٲمِل یقین محکم، دوا سُہ دادٮ۪ن دِیہِ بیمار۔ آسہِ آرام ییٚمِس بیمارس، دوا سُہ دادٮ۪ن دِیہِ بیمار۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ یا نبی چار کر حض لاچار، دستگیری کٔرِو گناہگار۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ یا نبی پردٕ تھوٚد تُلِو حض رویے جان وندہ عنبرِ بویے۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم۔ یا نبی، یا نبی، چھِو حض رحمتِ اللہ۔ أسۍ چھِ پردٕ تھوٚد تُلِو حض للہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب۔ یا نبی خانہٕ سٲنۍ کٔرِو حض آباد، ساتہٕ ساتہٕ چھِس دِوان فریاد۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک حبیب اللہ۔ صلی اللہ علیک یا رسول اللہ۔ علیک یا حبیب اللہ۔ یا نبی، أسۍ حض آے فریادی، تۄہہِ کس ونو پنٕنۍ دٲدی؟ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا نبی، یا نبی، چھِو حض تُہۍ رحمتِ عٲلی، سٲنۍ آلو مہ کٔرِو خٲلی۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ ہزارہ درود و ہزارہ سلام بروی محمد علیہ السلام۔ بود وردِ جان و دل است بوشان، علیک صلاة، علیک سلام، علیک صلاة یا حیات النبی، بروز جزا یا حیات النبی۔ اسے کر شفا یا حیات النبی، ژٕ کٕنَے شفاعت کرو کیٛاہ تتی، گژھو مبتلا یا حیات النبی۔ پوشن کرے بہٕ مالے یا رسول چانہِ باپتھ۔ پوشن کرے بہٕ مالے یا رسول چانہِ باپتھ۔ لولُک شمع بزالے یا رسول چانہِ باپتھ۔ لولُک شمع بزالے یا رسول چانہِ باپتھ۔ روضۂ رسول چھُ پھوٚلمُت، عاشقن چھُ ہوش ڈوٚلمُت۔ روضۂ رسول چھُ پھوٚلمُت، عاشقن چھُ ہوش ڈوٚلمُت۔ ماران ہِرن چھِ ژھایہِ یا رسول چانہِ باپتھ۔ ماران ہِرن چھِ ژھایہِ یا رسول چانہِ باپتھ۔ پوشن کرے بہٕ مالے یا رسول چانہِ باپتھ۔ لولُک شمع بزالے یا رسول چانہِ باپتھ۔ چھُم دوٗر مے مدینہ، دوٗرِ رن ژوٚٹُم مےٚ سینہ۔ چھُم دوٗر مے مدینہ، دوٗرِ رن ژوٚٹُم مےٚ سینہ۔ کم کم ستم بہٕ ژالے یا رسول چانہِ باپتھ۔ کم کم ستم بہٕ ژالے یا رسول چانہِ باپتھ۔ پوشن کرے بہٕ مالے یا رسول چانہِ باپتھ۔ بہرحال، یِم أنٛدرٕ نیٚبرٕ چھِ، حمامس منٛز چھِ بِہِتھ، یِمن چھُس بہٕ مؤدبانہ گُزٲرِش کران، یِم اَنن یتھ مجلس اندر تشریف۔ کیازِ کہِ اکھ انسان آو نہٕ مسجد اندر وُشنیر کرنہٕ کینٛہہ، یہِ آو عبادت نِتھ۔ بہٕ چھُس سارنٕے گُزٲرِش کران، یہِ وٲتِو جلدی مسجد شریفس اندر اور خطاب کرن سماعت ییٚمہِ شبٕکۍ لاسٹٕکۍ ایام کرن سماعت، کیازِ کہِ أکِس انسان سُنٛد مقصد چھُ یِہوٚے کہِ أسۍ گٔژھۍ دُنیاہس اندر تہِ گژھٕنۍ کامیاب اور ٲخرتس اندر تہِ گژھٕنۍ کامیاب۔ اس لیے چھُس بہٕ سارنٕے گُزٲرِش کران، یِم أنٛدرٕ نیٚبرٕ چھِ، یِم انن مسجد شریفس اندر تشریف۔ دیو پروردگار سون دُنیا تہِ بنایہِ بہتر اور ٲخرت تہِ بنایہِ بہتر۔ بہرحال، نعت شریف کینٛہہ بند کرو تۄہہِ برونٛٹھ کَنہِ پیش۔ سٲری یِمو نزدیٖک نزدیٖک اور سٲری پرو نعت مقدس صلی اللہ علیہ وسلم۔ یِم چھِ تعریف رسول صلی اللہ علیہ وسلم۔ رٔلِتھ تہٕ میٖلِتھ پرو، دیو اللہ تبارک و تعالیٰ سون دُنیا تہِ بنایہِ بہتر اور ٲخرت تہِ بنایہِ بہتر۔ سبحان الله والحمد لله والله أكبر ولا حول ولا بالله العلي العظيم۔ دلن ہُنٛد قرار محمد، محمد۔ دلن ہُنٛد قرار۔ سبزار۔ محمد، محمد۔ شلک سبزار۔ محمد، محمد۔ غذا عاشقن ہُنٛد نام محمد۔ غذا عاشقن ہُنٛد نام محمد۔ أچھن شہجار۔ محمد، محمد۔ أچھن شہجار۔ محمد، محمد۔ دلن ہُنٛد قرار۔ محمد، محمد۔ وصف چٲنی مزمل مدثر تہٕ یاسین۔ وصف چٲنی مزمل مدثر تہٕ یاسین۔ یہِ کیُتھ شوٗبِدار۔ محمد، محمد۔ یہِ کیُتھ شوٗبِدار۔ محمد، محمد۔ سُہ عربی قریشی، سُہ مکی، سُہ مدنی، سُہ عربی قریشی۔ عربی۔ مدنی کُنُے شہسوار۔ محمد، محمد۔ کُنُے شہسوار۔ محمد، محمد۔ دلن ہُنٛد قرار۔ محمد، محمد۔ شلک سبزار۔ محمد، محمد۔ سُہ عرشی، سُہ فرشی، سُہ چھُے لامکانی۔ سُہ عرشی، سُہ فرشی، سُہ چھُے لامکانی۔ اَکُے شہسوار۔ محمد، محمد، اَکُے شہسوار۔ محمد، محمد۔ خدا پان مشتاق أمِس تاجدار۔ خدا پان مشتاق أمِس تاجدار۔ اکوے شہسوار۔ محمد، محمد۔ اکوے شہسوار۔ محمد، محمد۔ خدا پان مشتاق أمِس تاج۔ تاجدار۔ پرٛزلوُن ستارہ محمد۔ محمد۔ پرٛزلوُن ستارہ۔ محمد، محمد۔ پرٛزلوُن ستارہ۔ محمد، محمد۔ چھُ جبریٖل تٔمِسٕے کران دربٲنی۔ چھُ جبریٖل تٔمِسٕے کران۔ یہِ کیُتھ نامدارا محمد۔ محمد۔ یہِ کیُتھ نامدارا۔ محمد، محمد۔ دلن ہُنٛد قرارا۔ محمد، محمد۔ صلى الله عليك يا رسول الله. وسلم عليك يا حبيب الله. صلى الله عليك يا رسول الله. وسلم عليك يا حبيب الله. بلبل گل پھلن مدینس منٛز، دٲدۍ دل بلن مدینس منٛز۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله. چھُم نہٕ طاقت نظر، چھُم شرم دِلس، وتھ کر مرنہٕ برونٛٹھ مدینس منٛز۔ اللہ۔ الله عليك يا رسول الله وسلم عليك يا حبيب الله. کیٛاہ ثنا۔ الله، صلى الله عليك يا رسول الله. وسلم عليك يا حبيب الله. الله، صلى الله عليك يا رسول الله. وسلم عليك يا حبيب الله. بہٕ چھُس چانٮ۪ن وتن ہُنٛد راہ مسافر۔ منزل سونُے چھُ عربستانس منٛز۔ الله، صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله. بہرحال، بہٕ اوسُس عرض کران کہ نبی اکرم صلی اللہ علیہ وسلم فرمو، میانہِ اُمتیو، ییٚلہِ تُہۍ گۄناہ ٲسِو کران، گۄناہُک ارتکاب آسِوٕ گژھان، فوراً ٲسۍزیو توبہٕ کران، کیازِ کہ اللہ تبارک و تعالیٰ چھُ توبہٕ قبوٗل کران۔ سُہ چھُ توبہٕ قبوٗل کران مُسلمانو۔ تاب اللہ علیہ، بے شک پروردگار چھُ ہر کٲنٛسہِ انسان سُنٛد توبہٕ قبوٗل کران۔ بہرحال، بہٕ اوسُس عرض کران کہِ ییٚلہِ اکھ انسان گۄناہ چھُ کران، اتھ کۭتۍ نۄقصانات چھِ۔ اگر أسۍ اگر أسۍ بہرحال سماعت سان کرو، یہِ گفتگو بوزو سماعت سان، غور سان، دٮ۪و اللہ تبارک و تعالیٰ سانہِ خٲطرٕ دُنیا تہِ بنایہِ بہتر اور ٲخرت تہِ بنایہِ بہتر۔ بہٕ اوسُس عرض کران، اگر أسۍ قرآن مجیدُک مطالعہ کرو، اگر أسۍ ابلیس لعین وٕچھون، اکھ وقتہ اوس، یہِ اوس یِوان ماننہٕ معلم الملائکہ، یعنی ملائکن ہُنٛد سردار۔ مگر ییٚلہِ پروردگارن حکم کریاوس، اے معلم الملائکہ، کر حضرت آدم علیہ الصلوۃ والسلام سجدٕ، مگر أمۍ کوٚر انکار۔ گوٚو أمۍ کوٚر انکار، یہِ سپدیو گۄنہُک ارتکاب۔ یہِ دیُت پروردگارن آسمان پٮ۪ٹھ بۄن دٲرِتھ۔ مسلمانو، وجوہات اوس اکوے کہِ أمۍ اوس گۄناہ کوٚرمُت، أمۍ اوس پروردگار سٕنٛز نافرمٲنی کٔرمٕژ۔ کیٛاہ ٲسٕن؟ اللہ تبارک و تعالیٰ سٕنٛز نافرمٲنی کٔرمٕژ۔ مسلمانو، مےٚ پیوان یاد قومِ عاد، قومِ عادن ییٚلہِ اللہ تبارک و تعالیٰ سٕنٛز نافرمٲنی کٔر، یہِ تہِ سٲنۍ پٲٹھۍ قوم اکھ، یہِ چھُ گُزریومُت قوم، قومِ عاد چھِس ونان، یِمو تہِ کٔر پروردگار سٕنٛز نافرمٲنی۔ ییٚلہِ یِم پروردگار سٕنٛدۍ سرکش بنے مسلمانو، پروردگارن اوٚن یِمن تیز ہوا، یِمن اوٚنُن طوفان۔ قومِ عادس اوٚن پروردگارن طوفان مسلمانو، اور یِم سپدے امہِ طوفان سۭتۍ ہلاک۔ تیوٗت تُل پروردگارن واو، تیوٗت تُل پروردگارن طوفان کہِ کُلۍ آے موٗل ہٮ۪تھ نیٖرِتھ۔ کُلۍ آے موٗل ہٮ۪تھ نیٖرِتھ اور یِم سپدے ہلاک مسلمانو۔ یِم کمہِ بٲعث سپدے ہلاک؟ وجوہات کیٛاہ اوس مسلمانو؟ وجوہات اوس یِہوٚے کہِ یِمو اوس گۄناہ کوٚرمُت، یِم ٲسۍ پروردگار سٕنٛدۍ نافرمان بنیمٕتۍ۔ یِم ٲسۍ پروردگار سٕنٛدۍ سرکش بنیمٕتۍ، نافرمان بنیمٕتۍ۔ اور پروردگارن اوٚن یِمن طوفان، اکھ اوٚنکھ طوفان، بیٚیہِ کٔرنکھ انہِ گٔٹ مسلمانو، اور سٲری قومِ عاد سپدیو ہلاک۔ قومِ عاد سپدیو ہلاک۔ وجوہات اوس یِہوٚے کہِ یِمو کوٚر گۄناہ۔ کیٛاہ کوٚرُکھ؟ یِمو کٔر پروردگار سٕنٛز سرکشی، پروردگار سٕنٛز نافرمٲنی مسلمانو۔ کیٛازِ کہِ یِمن اوس پننِس پانس پٮ۪ٹھ ناز۔ یِم ٲسۍ زانان أسۍ چھِ زانان سپر پاور۔ یِمن اوس تکبر، یِمن اوس گُمنڈ۔ مگر پروردگارن دیُت ہواہس حکم، اے ہوا، نیر کرُن قومِ عاد ہلاک۔ فرماوان مسلمانو، قومِ عاد سپدیو ہلاک۔ وجوہات اوس یِہوٚے کہِ یِمو کٔر پروردگار سٕنٛز نافرمٲنی۔ یِمو کٔر پروردگار سٕنٛز۔ مےٚ پیوان یاد قومِ ثمود۔ قومِ ثمود تہِ اوس اکھ قوما، ییٚلہِ یِمو تہِ کٔر پروردگار سٕنٛز نافرمٲنی، ییٚلہِ یِم تہِ بنے پروردگار سٕنٛدۍ سرکش۔ کیٛاہ بنے؟ سرکش مسلمانو۔ ییٚلہِ یِم تہِ گٔے گۄناہس اندر مبتلا، یِمن اوٚن پروردگارن عذاب۔ فرماوان آسمان پٮ۪ٹھ کٔر پروردگارن اکھ آواز نٲزِل، اکھ خطرناک آواز کٔرٕن نٲزِل، ییٚمہِ آوازِ سۭتۍ یِہِنٛدۍ دِل پھٔٹۍ مُسلمانو، ییٚمہِ آوازِ سۭتۍ۔ عليك يا عليك يا حبيب۔ کہو چھِ اَتھ منٛز کہو۔ صلى الله عليك يا وسلم عليك يا۔ دم بدم یاد کر درود حضور۔ لا الله وسلم عليك۔ أسۍ چھِ چانٮ۪ن وتن ہٕنٛدۍ راہ مسافر، منزل سونُے چھُ عربستان چون۔ اللہ صلی اللہ علیہ۔ الله صلى الله عليك يا بہرحال مسلمانو، مےٚ پیوان قومِ ثمود یاد، ییٚلہِ یِمو پروردگار سٕنٛز نافرمانی کٔر، ییٚلہِ یِمو پروردگار سٕنٛز سرکشی کٔر مسلمانو، فرماوان پروردگارن کٔر آسمان پٮ۪ٹھ اکھ خطرناک آواز نٲزِل، ییٚمہِ آوازِ سۭتۍ یِہنٛدۍ کلیج پھٔٹۍ مسلمانو، یِم سپدے ہلاک۔ تیٖژ خطرناک آواز کٔر پروردگارن آسمان پٮ۪ٹھ نٲزِل کہِ یِہنٛدۍ دِل، یِہُنٛد جسم، یہِ گوٚو تمہِ آوازِ سۭتۍ ختم مسلمانو۔ وجوہات ٲسۍ یِہوٚے مسلمانو کہِ یِم ٲسۍ پروردگار سٕنٛدۍ نافرمان بنیمٕتۍ، یِم ٲسۍ پروردگار سٕنٛدۍ سرکش بنیمٕتۍ۔ مےٚ پیوان یاد قومِ نوح، نوح علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد قوم۔ نوح علیہ الصلوۃ والسلامن ییٚلہِ 950 ؤرین پننِس قومس واز پوٚر مسلمانو، 60 نفرو اوٚن 950 ؤرین ایمان۔ باقی بنے نافرمان، باقی بنے سرکش۔ مسلمانو، ییٚلہِ یِم پروردگار سٕنٛدۍ سرکش بنے، ییٚلہِ یِمو پروردگار سٕنٛز نافرمانی کٔر، فرماوان پروردگارن کٔر آسمان پٮ۪ٹھ بٲرِش نٲزِل اور 40 دۄہن چھِ وسان مسلسل بٲرِش مسلمانو۔ 40 دۄہن چھِ وسان مسلسل بٲرِش۔ فرماوان نوح علیہ الصلوۃ والسلامس دیُت حکم پروردگارن، اے نوح علیہ الصلوۃ والسلام، ژٕ بناو اکھ ناو، یِمو ژےٚ پٮ۪ٹھ ایمان چھُ اوٚنمُت، بہٕ انہٕ چٲنِس اُمتس سہلاب، یِمو ژےٚ پٮ۪ٹھ ایمان چھُ اوٚنمُت، تِم کھالُکھ اتھ نایہِ اندر، تِم لبن نجات۔ تِم لبن نجات۔ فرماوان نوح علیہ الصلوۃ والسلامس اوس نیٚچو مسلمانو، أمۍ اوس نہٕ اوٚنمُت ایمان۔ أمۍ دوٚپ، نوح علیہ الصلوۃ والسلامن کوٚر اعلان کہِ وۄنۍ ہسا ترٛایہِ بٲرِش پروردگار۔ أمۍ بنوو شیٖشُک گُنبد۔ أمِس ٲس عقلہِ فالج، أمۍ بنوو شیٖشُک گُنبد، دوٚپُن، ییٖژاہ پیٚیہِ بٲرِش، تیٖژاہ پیٚیہِ شیٖشس آسہِ نہٕ اندر کِہیٖنۍ تہِ مسلمانو۔ فرماوُن، ییٚلہِ بٲرِش کٔر نٲزِل پروردگارن، یہِ بیوٗٹھ اتھ شیٖشس اندر بنٛد، یہِ بیوٗٹھ اتھ گُنبدس اندر کھٔٹِتھ۔ فرماوُن، تیٖژ کٔر بٲرِش پروردگارن آسمان پٮ۪ٹھ نٲزِل، یہِ سپدیو اتھ گُنبدس اندر ہلاک۔ نوح علیہ الصلوۃ والسلام سُنٛد نیٚچوٗ سپدیو ہلاک، بیٚیہِ گوٚو پننِسٕے پِشابس اندر غرق۔ أمِس ووٚتھ تیوٗت لۄکُٹ پِشاب، یہِ گوٚو پننِسٕے پِشابس اندر مُسلمانو غرق۔ أمۍ اوٚن نہٕ پننِس بابہٕ جانس پٮ۪ٹھ ایمان۔ گوٚو قومِ نوحس دیُت پروردگارن عذاب۔ یِمن کٔر پروردگارن بٲرِش نٲزِل۔ 40 دۄہن چھِ مُسلسل بٲرِش، یوٚتس تام قومِ نوح ہلاک سپدیو۔ یتھ منٛز نوح علیہ الصلوۃ والسلام سُنٛد نیٚچوٗ اوس۔ یہِ بیوٗٹھ شیٖشہٕ گُنبدس اندر، أمِس آو پتہٕ تیوٗت لۄکُٹ پِشاب، یہِ سپدیو پننِسٕے پِشابس اندر ہلاک۔ أمِس ٲس عقلہِ فالج مُسلمانو۔ یہِ اوس پروردگار سُنٛد نافرمان بنیومُت۔ یہِ اوس پروردگار سُنٛد سرکش بنیومُت مُسلمانو۔ مےٚ پیوٚن یاد قومِ لوٗطس کُس عذاب دیُت پروردگارن۔ یِم واقعہ چھِ سٲری قرآنِ مجیدس اندر۔ ؤلِو بوٗزِو قومِ لوٗطس کُس عذاب دیُت پروردگارن مُسلمانو۔ فرماوان، ییٚلہِ یِم پروردگار سٕنٛدۍ سرکش بنے، ییٚلہِ یِمو پروردگار سٕنٛز نافرمٲنی کٔر، ییٚلہِ یِم گۄناہس اندر گرفتار سپدے، فرماوان، قومِ لوٗط تُل پروردگارن زمین پٮ۪ٹھ تھوٚد اور آسمانس پٮ۪ٹھ کھولُن اور تتہِ دیُتُن بۄن دٲرِتھ مُسلمانو۔ الٹا پلٹ کوٚرُن قومِ لوٗطس۔ فرماوان، ییٚلہِ پتہٕ الٹا پلٹ کوٚرنس، پتہٕ برسایہِ آسمان پٮ۪ٹھ کنہِ اللہ تبارک و تعالیٰ ہن۔ گوٚو یِمن کیٛاہ خطا اوس؟ یِم ٲسۍ پروردگار سٕنٛدۍ نافرمان بنیمٕتۍ۔ یِم ٲسۍ اللہ تبارک و تعالیٰ سٕنٛدۍ سرکش بنیمٕتۍ۔ گوٚو قومِ لوٗط تہِ سپدیو ہلاک، ییٚلہِ یِمو اللہ تبارک و تعالیٰ سٕنٛز نافرمٲنی کٔر، یِمن برسایہِ کنہِ پروردگارن آسمان پٮ۪ٹھ اور یِم سپدے ہلاک مُسلمانو۔ أسۍ کرو پننِس پانس محاسبہ۔ أسۍ چھِ نبی صٲبٕنۍ اُمتی مُسلمانو۔ أسۍ چھِ تِم اعمال کران، یِمو اعمالو سۭتۍ ناراض چھُ گژھان پروردگار۔ أسۍ کرو پننِس پانس محاسبہ، پننِس پانس کرو تزکیہ نفس۔ کیٛاہ أسۍ تہِ ما چھُ ناراض گوٚمُت ذاتِ پاکہِ حضرتِ اللہ؟ أسۍ تہِ ما گۄناہ کران مُسلمانو؟ أسۍ تہِ ما نماز ترٛاوان؟ أسۍ ما بنیمٕتۍ والدینن ہٕنٛدۍ نافرمان؟ اسہِ ما قطعی رحمی کٔرمٕژ؟ اسہِ ما ہمساے نہٕ ہمسایس سۭتۍ کتھٕے کران؟ مُسلمان واتناوان مُسلمانس نۄقصان۔ کیازِ کہِ بیان کریاو نبی اکرم صلی اللہ علیہ وسلم، فرمو، خیر الناس من ینفع الناس۔ لوکو اندر چھِ بہترین لوک تِمے مُسلمانو یِم باقی لوکن فٲیدٕ واتناین۔ أسۍ چھِ نۄقصانٕے واتناوان أکِس اکھ، فٲیدٕ واتناوو نہٕ۔ مگر بیان کوٚر کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، خیر الناس من ینفع الناس۔ لوکو منٛز چھِ بہترین لُکھ تِمے یِم باقی لُکن فٲیدٕ واتناین۔ اتھ متعلق بوزناوو اکھ واقعہ خیر خواہی متعلق، أکِس بیٚیِس تام رُت پیغام واتناونس متعلق۔ کھوٗلِو قرآن مجید، کھوٗلِو سورہ نمل مُسلمانو۔ سورہ نمل، نمل معنی گوٚو ریٚیہِ، یتھ أسۍ ونو کٲشِر پٲٹھۍ سورہ ریٚیہِ۔ اگر أسۍ نیٚبرٕ کنہِ ونہِ کانٛہہ سورہ ریٚیہِ، أسۍ دپو سٲنِس قرآنس منٛز چھُنہٕ، مگر نمل چھُ یِوان عربی پٲٹھۍ اور اردو پٲٹھۍ گٔے چونٹیا، اور کٲشِر پٲٹھۍ چھِ أسۍ ونان ریٚیہِ، کٲشِر پٲٹھۍ ونو سورہ ریٚیہِ۔ سورہ نمل پیوان یاد مُسلمانو، یِتھ پٲٹھۍ سورہ بقرہ چھُ، سورہ گاو تہِ ہٮ۪کو تتھ ؤنِتھ۔ تتھ منٛز چھُ گاوِ ہُنٛد تذکر، امے پیوٚو ناو سورہ بقرہ۔ مختلف سورن چھِ مختلف ناو۔ مےٚ پیوان یاد سورہ نملس اندر فرماوان پروردگار، ییٚلہِ سلیمان علیہ الصلوۃ والسلام سُنٛد لشکر چھُ پکان، فرماوان یِم ریٚیہِ چھِ زٔمیٖنس پٮ۪ٹھ کتھ کران۔ یِم ریٚیہِ چھِ ہورٕ یورٕ نژان مُسلمانو۔ أکِس ریٚیہِ گوٚو محسوٗس، أکِس رٲے گوٚو محسوٗس کہِ اورٕ چھُ پکان حضرت سلیمان علیہ الصلوۃ والسلام سُنٛد لشکر۔ أمۍ کوٚر اعلان، اَمہِ رٲے کوٚر اعلان، اے میانیو ساتھیو، اے میانیو ہمسفرو، اورٕ چھُ پکان حضرت سلیمان علیہ الصلوۃ والسلام سُنٛد لشکر۔ تِمن اگر یپٲرۍ گوٚو گُزر، أسۍ سپدو سارے ہلاک، أسۍ سپدو سارے ہلاک۔ اس لیے چھُس بہٕ اعلان کران، تُہۍ چھِو پننٮ۪ن مکانن اندر، تُہۍ چھِو پننٮ۪ن آلٮ۪ن اندر، تۄہہِ دیٖوٕ نجات ذاتِ پاک حضرت اللہ۔ فرماوان یہِ عمل آیہِ پروردگارس پسند، أمِس ریٚیہِ ہٕنٛز عمل آیہِ اللہ تبارک و تعالیٰ ہس پسند۔ مسلمانو، اکھ سوٗرٕ کوٚر نٲزِل أمسٕے ریٚیہِ پٮ۪ٹھ پروردگارن، کیازِ کہِ أمۍ واتنوو باقٕے ریٚین فٲیدٕ۔ اگر نہٕ أمۍ یِمن اعلان کریاو، سلیمان علیہ الصلوۃ والسلام سُنٛد فوج یی ہا، تِم گژھِ ہن یِہنٛدٮ۪ن بوٗٹن لٲرِتھ ریٚیہِ، یِم سپدِ ہن ہلاک۔ مگر أمۍ کوٚر اعلان، اے میانیو ہمسفرو، أسۍ چھِو پننٮ۪ن پننٮ۪ن آلٮ۪ن اندر، أسۍ چھِو پننٮ۪ن پننٮ۪ن مکانن اندر، کیازِ کہِ اورٕ چھُ پکان حضرت سلیمان علیہ الصلوۃ والسلام سُنٛد لشکر۔ یِہوٚے گوٚو خیر الناس من ینفع الناس۔ لُکو منٛز چھِ بہتریٖن لُکھ تِمے یِم باقٕے لُکن فٲیدٕ واتناون۔ گوٚو أمۍ ریٚیہِ واتنوو باقٕے ریٚین فٲیدٕ، أمۍ بچوو یِہُنٛد جان۔ یہِ عمل کھٔژ پروردگارس ییٖژ پسند۔ مسلمانو، أکِس سوٗرس تھوو یِہوٚے ناو پروردگارن، سورہ نمل، سورہ ریٚیہِ۔ اَمے پیوٚو اَتھ ناو سورہ نمل، کیازِ کہِ أمۍ ریٚیہِ واتنوو باقٕے ریٚین فٲیدٕ۔ اگر تُہۍ تہٕ بہٕ دِمو پننِس پانس نظر، أسۍ چھا واتناوان کٲنٛسہِ فٲیدٕ دُنیاہس اندر؟ بس یِہوٚے چھُ ییٚمہِ شبُک پیغام۔ ہمساے گژھِ ہمسایس واتناوُن فٲیدٕ، دوست گژھِ دوستس واتناوُن فٲیدٕ، مسلمانو۔ رشتہٕ دار گژھِ رشتہٕ دارس واتناوُن فٲیدٕ۔ أسۍ چھِنہٕ ہمسایس سۭتۍ کتھٕے کران، أسۍ چھِنہٕ رشتہٕ دارن نِش گژھنٕے۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، ییٚمِس یہِ چھُ پسند کہِ تٔمِس گژھِ عمرِ گژھُن برکت، تٔمِس گژھِ رزقس گژھٕنۍ وسعت، سُہ کٔرِو صلہ رحمی، سُہ گٔژھِو رشتہٕ دارن نِش، سُہ گٔژھِو ہمساین نِش۔ تٔمۍ سٕنٛز عمرِ تہِ کرِ برکت پروردگار اور تٔمۍ سٕنٛدِس رزقس تہِ کرِ برکت ذاتِ پاک حضرت اللہ۔ بہرحال، بہٕ اوسُس عرض کران کہِ قومِ لوٗطس دیُت عذاب پروردگارن، یِمن برسایہِ کنہِ پروردگارن، کیازِ کہِ یِمو تہِ ٲس سانہِ پٲٹھۍ نافرمٲنی کٔرمٕژ۔ اسہِ تہِ آسہِ ہا پروردگارن خبر کوٗتاہ بوٚڑ عذاب دیُتمُت، مگر أسۍ چھِ نبی صٲبٕنۍ اُمتی۔ اسہِ چھُ تٔمۍ سُنٛد فضل، اسہِ چھُ تٔمۍ سُنٛد کرم، اسہِ چھُ تٔمۍ سُنٛد احسان مسلمانو۔ اسہِ چھُ نبی اکرم صلی اللہ علیہ وسلم سُنٛد احسان، اَمے چھُ اسہِ وُنہِ رحمس پٮ۪ٹھٕے ذاتِ پاک حضرت اللہ۔ قرآن مجیدن کوٚر بیان، کھوٗلِو سورہ نازعات، آیت نمبر 17۔ مسلمانو، ؤلِو وٕچھِو پروردگار سُنٛد پیغام۔ پروردگار فرمان، فَأَمَّا مَن طَغَىٰ۔ اسہِ کرن پروردگار خطاب، اے میانیو بندو، نبی صٲبنیو اُمتیو، فَأَمَّا مَن طَغَىٰ، یُس پروردگار سُنٛد نافرمان بنیو، یُس اللہ تبارک و تعالیٰ سُنٛد سرکش بنیو، وَآثَرَ الْحَيَاةَ الدُّنْيَا، ییٚمۍ دُنیا بسو پننِس دِلس اندر، ییٚمۍ دُنیاہُک محبت بسو پننِس دِلس اندر مسلمانو، وَآثَرَ الْحَيَاةَ الدُّنْيَا، ییٚمۍ دُنیاہس دِژ پننِس دِلس اندر جاے، فَإِنَّ الْجَحِيمَ هِيَ الْمَأْوَىٰ۔ تٔمۍ سٕنٛدِ خٲطرٕ چھُ نارِ جہنم تھوٚمُت تیار ذاتِ پاکِ حضرت اللہ۔ سورہ نازعات، فَإِنَّ الْجَحِيمَ هِيَ الْمَأْوَىٰ۔ تِہنٛدِ خٲطرٕ چھُ دوزخ تھوٚمُت تیار ذاتِ پاکِ حضرت اللہ۔ اس لیے مسلمانو، یِہوٚے چھُ پیغام۔ اگر وُنیُک تام غفلت گٔے، بنے پروردگار سٕنٛدۍ سرکش، کٔر پروردگار سٕنٛز نافرمٲنی، گٔے وُنیُک تام گۄناہس اندر مبتلا، ییٚمہِ اورٕ کرو توبہٕ مسلمانو۔ بہرحال، بہٕ اوسُس عرض کران، وآثر الحیاة الدنیا، ییٚمہِ ہسا دُنیا بسو پننِس دِلس اندر، ییٚمہِ دُنیاہُک محبت بسو پننِس دِلس اندر مسلمانو۔ کیازِ کہِ دُنیاہس متعلق کوٚر بیان نبی اکرم صلی اللہ علیہ وسلمو۔ دُنیاہس متعلق کوٚر بیان ذاتِ پاک حضرت اللہ۔ فرمووُکھ، وما الحیاة الدنیا الا متاع الغرور۔ یۄس یہِ دُنیہٕچ زندگی چھو مسلمانو، یہِ دُنیہُک مال چھُ، یِم چھِ دۄنوَے چیٖز دھوکہٕ۔ دُنیہٕچ زندگی اور دُنیہُک مال، یِم دۄنوَے چیٖز چھِ أکِس اِنسان سٕنٛدِ خٲطرٕ دھوکہٕ مسلمانو۔ کیازِ کہِ قرآن مجیدن کوٚر بیان سورہ انعامس اندر، آیت نمبر 32 اندر۔ پروردگار فرماوان، وما الحیاة الدنیا الا لعب ولہو۔ فرمووُکھ، یُس یہِ دُنیا چھُ، دُنیہٕچ زندگی چھو، یہِ چھو کھیل تہٕ تماشا۔ یہِ چھُ کھیل تہٕ تماشا مسلمانو۔ یہِ چھُ مختصر زندگی۔ وللدار الآخرة خیر للذین یتقون۔ تُہنٛدِ خٲطرٕ چھُ بہتریٖن ٲخرتٕے۔ تُہنٛدِ خٲطرٕ چھُ مسلمانو بہتریٖن دُنیا کھۄتہٕ، سُہ گوٚو ٲخرتٕے۔ مگر پروردگار فرماوان، افلا تعقلون؟ اے میانیو بندو، تُہۍ کیازِ چھِو نہٕ پننہِ عقلہِ کٲم ہٮ۪وان؟ اگر بہٕ بار بار قرآن مجیدس اندر چھُسو ونان، الدنیا متاع قلیل، یہِ دُنیا چھُ مختصر، دُنیا زندگی چھو مختصر، افلا تعقلون، تُہۍ کیازِ چھِو نہٕ پننہِ عقلہِ کٲم ہٮ۪وان؟ تُہۍ چھِو بیٚیہِ تہِ ونان دُنیا، دُنیا۔ راتھ دۄہ جیٚکھِ جیٚکھِ کوٚرُم دُنیا تیار۔ أسۍ چھِ راتس تہِ اور دۄہس تہِ کوٚر دُنیا تیار مسلمانو۔ مگر پروردگار فرماوان، اے میانیو بندو، تۄہہِ کیازِ دِژوٕ ٲخرت کہِ کھۄتہٕ ترجیح یتھ دُنیاہس؟ تۄہہِ کیازِ سمجھو دُنیا ٲخرت کھۄتہٕ بہتر؟ کیازِ کہِ کل من علیہا فان۔ پروردگار فرماوان، یہِ دُنیا چھُ ختم گژھن وول، یہِ دُنیا چھُ فنا گژھن وول۔ مگر اکھ انسان چھُ أتھۍ دُنیاہس سۭتۍ محبت کران۔ بہرحال مسلمانو، اَمے کوٚر بیان اللہ تبارک و تعالیٰ ہن۔ فرمون، قل متاع الدنیا قلیل۔ قل ؤنِتھ گوٚو کٔرِو اعلان، یا رسول اللہ صلی اللہ علیہ وسلم۔ کٔرِو پننٮ۪ن اُمتین اندر اعلان۔ اے میانہِ اُمتیو، قل متاع الدنیا قلیل۔ یۄس یہِ دُنیہٕچ زندگی چھو، یہِ چھو مختصر۔ یۄس یہِ دُنیہٕچ زندگی چھو، یہِ چھو واریاہ مختصر، واریاہ معموٗلی۔ وللدار الآخرة خیر لمن اتقی۔ تُہنٛدِ خٲطرٕ چھُ ٲخرتٕے بہتر۔ تُہنٛدِ خٲطرٕ چھُ ٲخرتٕے بہتر مسلمانو۔ فرماوان اکہِ دۄہ ٲسۍ نبی اکرم صلی اللہ علیہ وسلم صحابن خطاب فرماوان۔ فرماوان، میانیو صحابو، تۄہہِ چھوا پَے دُنیا چھُ کیٛاہ؟ تۄہہِ چھوا پَے ییٚمہِ دُنیہٕچ مثال چھِ کیٛاہ؟ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ زٲنِو، بیٚیہِ زانہِ چون پروردگار۔ کیازِ کہِ صحابہ ٲسۍ عاجزی تہٕ انکسٲری کران نبی صٲبس برونٛٹھ کنہِ مسلمانو۔ فرمونکھ، میانیو صحابو، میانیو اُمتیو، ؤلِو بہٕ دِمہو دُنیہٕچ مثال، بہٕ ونہو دُنیہٕچ حقیٖقت کیٛاہ چھِ۔ فرمونکھ، اگر تُہۍ سمندرس اندر پنُن دستِ مبارک ترٲیِو، اگر تُہۍ سمندرس اندر پنُن دستِ مبارک ترٲیِو، ؤنِو اتھ دستِ مبارکس کوٗتاہ آب لارِ؟ ییٚلہِ پتہٕ یہِ دستِ مبارک ہیوٚر کھالو سمندر اندر، میانیو صحابو، ؤنِو اتھ اتھس کوٗتاہ آب لارِ؟ ؤنِو دستِ مبارکس اندر کوٗت آب آسہِ؟ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اگر أسۍ سمندرس اندر پنُن دستِ مبارک تراوو، پتہٕ واپس کھالو، مشکلی سان آسن پانٛژن انگجن پانٛژھ قطرٕ الہِ ہُنٛد۔ تی آسہِ حض؟ مگر سمندرٕچ مثال دِژٕکھ مسلمانو۔ فرمووُکھ میانیو صحابو، هذه الدنيا، یِمے پانٛژھ قطرٕ چھُ دُنیا۔ یِمے پانٛژھ قطرٕ چھِ دُنیا۔ یہِ پتہٕ باقٕے سمندرس اندر روٗد، سُہ چھُ ٲخرت۔ گوٚو وۄنۍ ترِ اَسہِ پانے فکرِ، أنٛگجہِ لارے، اتھس لارے پانٛژھ قطرٕ، یِم پانٛژھ قطرٕ تہِ پٮ۪ن ؤسۍ۔ گوٚو دُنیا چھُ یِمنٕے پانٛژن قطرن ہُنٛد ویلیوٗ۔ ٲخرتٕچ مثال دِژٕکھ سۄے، فرمووُکھ یہِ پتہٕ سمندرس منٛز باقٕے آب روٗد، سُے چھُ ٲخرت۔ سُے چھُ ٲخرت مسلمانو۔ بہرحال، بہٕ اوسُس عرض کران کہ نبی اکرم صلی اللہ علیہ وسلمو کِتھ پٲٹھۍ سمجھٲے أسۍ مسلمانو۔ امہِ کھۄتہٕ کۄس مثال گژھِ آسٕنۍ أکِس انسانس؟ ییٚلہِ أسۍ سمندرس اندر اتھٕ تراوو، پانٛژھ قطرٕ لارن، هذه الدنيا، یِہوے چھُ دُنیا، یِہوے چھُ دُنیہٕچ زندگی۔ یِہوے چھُ دُنیا میانیو صحابو، میانیو اُمتیو۔ یہِ پتہٕ باقٕے سمندرس اندر آب روٗد، سُے چھُ ٲخرت۔ امے کوٚر بیان نبی اکرم صلی اللہ علیہ وسلمو، فرموو، من احب دنیا ادر بالآخرہ۔ فرمووُکھ، ییٚمۍ دُنیا سۭتۍ محبت کوٚر، ییٚمۍ دُنیا بسو پننِس دِلس اندر، ادر بالآخرہ، تٔمۍ واتنوو ٲخرتس نۄقصان۔ تٔمۍ واتنوو ٲخرتس نۄقصان، میانیو صحابو، میانیو اُمتیو۔ تٔمۍ واتنوو تتھ زندگی نۄقصان، یۄس ابداً ابدا چھِ۔ پتہٕ کوٚرُکھ بیان، ومن احب آخرتہ ادر بالدنیا۔ ییٚمۍ وۄنۍ ٲخرتس سۭتۍ محبت کوٚر، ییٚمۍ وۄنۍ ٲخرتٕچ تیٲری کٔر مسلمانو، ادر بالدنیا، تٔمۍ واتنوو دُنیاہس نۄقصان۔ تٔمۍ واتنوو دُنیاہس نۄقصان۔ اگر دُنیاہس نۄقصان واتہِ تہِ، کیازِ کہِ کل من علیہا فان، یہِ دُنیا چھُ ختم گژھن وول، یہِ دُنیا چھُ فنا گژھن وول مسلمانو۔ پتہٕ کوٚر بیان نبی اکرم صلی اللہ علیہ وسلم، فرموو، فآثروا ما یبقی علی ما یفنی۔ فرمووُکھ، تُہۍ کیٛاہ چھِو دِوان ٲخرت کھۄتہٕ دُنیاہس ترجیح، بلکہِ دُنیا چھُ ما یفنی، یہِ چھُ فنا گژھن وول۔ یہِ دُنیا چھُ ختم گژھن وول مسلمانو۔ أسۍ چھِ ییٚتہِ دُنیاہس سۭتۍ محبت کران۔ اَسہِ چھُ یِہوے دُنیا پننِس دِلس اندر بسومُت مسلمانو۔ امے کوٚر بیان نبی اکرم صلی اللہ علیہ وسلمو۔ فرمووُکھ، میٲنۍ اُمت سپدِ دۄیو چیٖزو سۭتۍ ہلاک۔ ییٚلہِ میٲنِس اُمتس اندر زٕ چیٖز لبنہٕ یِن مسلمانو، فرموو نبی اکرم صلی اللہ علیہ وسلمو، میٲنۍ اُمت سپدِو ہلاک۔ یعنی میٲنۍ اُمت تہِ چھِ ہلاکتس کُن لمان۔ گۄڈٕنیُک کوٚرُکھ بیان، حب الدنیا و کراہیت الموت۔ تِمن گژھِ دُنیاہُک محبت، تِمن گژھِ دُنیاہُک محبت، و کراہیت الموت، اور موت گژھِ مٔشتٕے مسلمانو۔ اگر أسۍ نظر دِمو، مےٚ باسان یہِ چھُ سُے زمانہٕ، یتھ زمانس متعلق پیشن گویی کٔر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، حب الدنیا و کراہیت الموت، تِمن گژھِ دُنیاہُک محبت۔ ؤنِو پروردگار سُنٛد چھُ قسم، چھا اسہِ دُنیاہُک محبت مسلمانو؟ و کراہیت الموت، اور موت چھُنہٕ کٲنٛسے یاد۔ برابر چھُ یہِ حدیث اسہِ پٮ۪ٹھ فٹ گژھان مسلمانو۔ برابر چھُ یہِ حدیث مبارکہ اسہِ پٮ۪ٹھ فٹ گژھان مسلمانو۔ اس لیے مسلمانو، بہٕ اوسُس عرض کران کہ نبی اکرم صلی اللہ علیہ وسلم فرمو کہ میٲنۍ امت سپدِ دۄیو چیٖزو سۭتۍ ہلاک، حب الدنیا و کراہیت الموت۔ یُس دُنیاہس سۭتۍ محبت چھُ کران مسلمانو، سُہ چھُ ہلاکتس کُن لمان، سُہ چھُ واتناوان پننِس ٲخرتس نۄقصان، سُہ چھُ واتناوان تتھ زندگی نۄقصان یۄس زندگی ابداً ابدا چھِ۔ فرماوان، اکھ دۄہ بنیو، اکھ دۄہ بنیو کہ موسیٰ علیہ الصلوۃ والسلام درٛاو أکِس سفرس اندر۔ اکہِ وتہِ کِنۍ گوٚو سفر وقتہٕ کِس پیغمبر موسیٰ علیہ الصلوۃ والسلامس۔ فرماوان، اتھ وتہِ اندر وُچھُن اکھ شخص زار و قطار ودان۔ یہِ اوس اوٚش ہاران مسلمانو۔ فرماوان، موسیٰ علیہ الصلوۃ والسلام درٛاو۔ فرماوان، کینٛہہ وقتا گُزریو، امے وتہِ کِنۍ آو واپس وقتُک پیغمبر موسیٰ علیہ الصلوۃ والسلام۔ فرماوان، أمۍ وُچھ یہِ شخص بیٚیہِ زار و قطار ودان، أمۍ وُچھ بیٚیہِ شخص زار و قطار اوٚش ہاران، اور یہِ کران دعا، اے عرش والہِ رۄبا، میٲنۍ گۄناہ کر معاف۔ اے عرش والہِ رۄبا، میٲنۍ گۄناہ کر معاف، مگر أمۍ سٕنٛدۍ گۄناہ نہٕ معاف کران پروردگار۔ فرمان، موسیٰ سپدیو ہم کلام پروردگارس سۭتۍ، کیازِ کہِ أمِس ٲسۍ ونان موسیٰ کلیم اللہ، یِم ٲسۍ پروردگارس سۭتۍ کلام کران۔ فرمونس، اے عرش والہِ رۄبا، یہِ بندے خاص، یہِ میون امتی، چون بندے زار و قطار ودان، ژٕ کیٛاہ چھُکھ نہٕ أمۍ سٕنٛدۍ گۄناہ معاف کران؟ فرمونس، اے موسیٰ پیغمبر، اے موسیٰ علیہ الصلوۃ والسلام، یہِ چھُے سُہ بندٕ، أمۍ سٕنٛدِس دِلس اندر چھُے دُنیاہُک محبت بسیومُت۔ فرمونس، اے موسیٰ علیہ الصلوۃ والسلام، أمۍ سٕنٛدِس دِلس اندر چھُ یہِ محبت بسیومُت دُنیاہُک۔ اگر یہِ وَدِ خبر کوٗتاہ، اگر أمۍ سٕنٛدۍ لال نٮ۪بر تہِ نیرن وَدان وَدان، اگر أمۍ سُنٛد دٮ۪ماغ پھٔٹِتھ تہِ نیرِ نٮ۪بر وَدان وَدان، اگر أمۍ سٕنٛدۍ اَتھٕ ؤسۍ تہِ پٮ۪ن وَدان وَدان، تیٚلہِ تہِ کَرٮ۪س نہٕ معاف ذاتِ پاکہِ حضرت اللہ۔ کیازِ کہِ أمِس اوس یِہوٚے گۄناہ، یہِ اوس کران دُنیاہَس سۭتۍ محبت۔ مسلمانو، أسۍ تہِ چھِ آسان وَنان کہِ سون دُعا کیازِ نہٕ قبوٗل کران پروردگار؟ اَتھ چھُ یِہوٚے وجہ کہِ اَسہِ چھُ دُنیاہُک محبت بسومُت پننِس دِلس اندر۔ مےٚ پیوان یاد حضرت لقمان علیہ الصلوۃ والسلام، قرآن مجید چھُ گواہ۔ حضرت لقمان علیہ الصلوۃ والسلامن کٔر پننِس گوٚبرِس نصیحت، فرمونس، اے میانہِ اولادا، اے میانہِ اولادا، اکھ ناو کر تیار، اکھ ناو کر تیار، یۄس میدانِ محشرس اندر تار دی۔ کیازِ کہِ سفر چھُ واریاہ زیوٗٹھ۔ ناو مانا گوٚو، ژٕ کر رٕژ رٕژ کامہِ، نیک اعمال کر۔ کیازِ کہِ سفر چھُ واریاہ زیوٗٹھ، یِم لگنی برونٛٹھ ضروٗرت، یِم لگنی میدانِ محشرس اندر ضروٗرت۔ اس لیے کر اکھ ناو تیار، کیازِ کہِ سمندری سفر چھُ برونٛٹھے میانہِ اولادا۔ یہِ کٔر لقمان علیہ الصلوۃ والسلامو پننِس اولادس نصیحت، مسلمانو۔ فرمونس، اے میانہِ اولادا، رٕژ رٕژ کامہِ کر، نیک نیک کامہِ کر۔ کیازِ کہِ برونٛٹھ چھُے سمندر پار کرُن، میدانِ محشر چھُے پار کرُن۔ اکھ ناو بناو، عملن ہٕنٛز ناو بناو، یۄس سمندرس تار دی، یۄس میدانِ محشرس اندر تار دی، سۄ ناو بناو۔ فرماوان، یہِ کٔر حضرت لقمان علیہ الصلوۃ والسلامو پننِس گوٚبرِس نصیحت، مسلمانو۔ امہِ کھۄتہٕ کۄس مثال گژھِ آسٕنۍ أکِس انسان سٕنٛدِ خٲطرٕ؟ یہِ چھِ سانہِ خٲطرٕ تہِ مثال، مسلمانو، کہِ لقمان علیہ الصلوۃ والسلامو فرمو کہِ نیک اعمال کٔرِو، رٕژ اعمال کٔرِو، کیازِ کہِ برونٛٹھ چھُ واریاہ سفر، قبرِ ہُنٛد سفر، میدانِ محشرُک سفر، ییٚتہِ اکھ دۄہ 50,000 ؤرین برابر آسہِ۔ 7 گز آسہِ آسمان نزدیٖک، مسلمانو، تراموٗ آسہِ زٔمیٖن۔ فرماوُن، ییٚمِس ییٖتیٛاہ گۄناہ آسن، سُہ تیوٗتاہ آسہِ گۄناہن اندر ڈُبِتھ، مسلمانو۔ ییٚمِس ییٖتیٛاہ گۄناہ آسن، سُہ تیوٗتاہ آسہِ ٲرکس اندر ڈُبِتھ۔ پروردگار بچٲیِن، پروردگار دِیِن نجات پننہِ عذاب نِش، مسلمانو۔ فرمووُکھ، 7 گز آسہِ آسمان دوٗر، تراموٗ آسہِ زٔمیٖن، کُل آسن میدانِ محشرس اندر 120 صف۔ تتھ منٛز آسہِ ساروی کھۄتہٕ بوٚڑ اُمت نبی اکرم صلی اللہ علیہ وسلم سٕنٛز اُمت، مسلمانو۔ تراموٗ آسہِ زٔمیٖن، ییٚمۍ ییٖتیٛاہ گۄناہ آسن دُنیاہس اندر کٔرمٕتۍ، اڑٮ۪ن آسہِ کۄٹھٮ۪ن تام عٲرق، اڑٮ۪ن آسہِ توٗنِس تام عٲرق، اڑٮ۪ن آسہِ کلہٕ پیٚٹھۍ ژھٹھ، مسلمانو، کیٛاہ حال آسہِ؟ کیٛاہ أسۍ ہٮ۪کو سُہ عذاب ژٲلِتھ؟ کیٛاہ أسۍ ہٮ۪کو سُہ عذاب ژٲلِتھ، مسلمانو؟ پننِس پانس کرو محاسبہ، پننِس پانس کرو محاسبہ۔ کیٛاہ چھا ٲخرت خٲطرٕ تیٲری کٔرمٕژ؟ اسہِ چھا ٲخرت خٲطرٕ تیٲری کٔرمٕژ، مسلمانو؟ اورٕ یِوان جواب کہ ہم نے دنیا کے لیے تیاری کی مگر آخرت کے لیے نہیں۔ اسہِ بسو پننِس دِلس اندر دُنیا، مگر ٲخرت مٔشرو۔ اَمے تہٕ شٲعرس کرٛٮ۪کھ نیٖرِتھ، مسلمانو۔ اَمے کوٚر شٲعرن بیان، کٔرِ کٔرِ پانو کیٛاہ چھُے حٲصِل، روٗدُم غٲفِل صبح و شام۔ سٲری پرو، کٔرِ کٔرِ پانو کیٛاہ چھُے حٲصِل، روٗدُم غٲفِل صبح و شام۔ بس گۄناہ گٲری کُن گوٚوُس مٲیِل، روٗدُس غٲفِل صبح و شام۔ بس گۄناہ گٲری کُن گوٚوُس مٲیِل، روٗدُس غٲفِل صبح و شام۔ ٲخٕر کیٛاہ کرٕ تمہِ گٹہٕ کارے، ییٚتہِ وفادارے آسہِ نہٕ کانٛہہ۔ ٲخٕر کیٛاہ کرٕ تمہِ گٹہٕ کارے، ییٚتہِ وفادارے آسہِ نہٕ کانٛہہ۔ ہا پان چھُکھ نو بُتھ دیُن قٲبِل، روٗدُس غٲفِل صبح و شام۔ ہا پان چھُکھ نو بُتھ دیُن قٲبِل، روٗدُس غٲفِل صبح و شام۔ بہرحال مسلمانو، درود کینٛہہ بند پرو۔ دِ اللہ تبارک و تعالیٰ سٲنۍ سٲری سو خطا کٔرِ معاف۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله. بہٕ چھُس اکھ حقدار چون یِنَے یا محمد عار سون۔ اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ غمن اندر ژٕ چھُکھ غمخوار سون یِنَے یا محمد عار سون۔ اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ تھزر کوتاہ ژےٚ دیُتنَے ذاتِ پاکن، مُدُر کوتاہ وُچھُم گُفتار چون۔ اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ گوٚوُے عاشق خۄدا والضحیٰ رویے، وُچھُن ییٚلہِ شوٗبوُن انہار چون۔ اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ اللہ۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ چھم سنہِ منٛز ماے دِلسٕے، واے نبیو یہِ دمو۔ چھم سنہِ منٛز ماے دِلسٕے، واے نبیو۔ ہا بہٕ وُچھٕ ہا روضہٕ چون، وۄنۍ مدیٖنس نِتمو۔ ہا بہٕ وُچھٕ ہا روضہٕ چون، چھُس بہٕ پیاران میانہِ نبیو، خوٗن ہاران دۄہ تہٕ راتھ۔ چھُس بہٕ پیاران میانہِ نبیو۔ پاسِ حسنین ٹاٹھۍ نبیو، از مےٚ خوابی یہِ دمو۔ پاسِ حسنین ٹاٹھۍ نبیو، از مےٚ خوابی یہِ دمو۔ چھم سنہِ منٛز ماے دِل، تریش، تریش۔ واے نبیو، تس بلالس پان آگو، ژےٚ خریداری کٔرتھ۔ تس بلالس پان آگو، ژےٚ خریداری۔ چھُس بہٕ پیاران، سۄے اُمید چھم۔ وۄنۍ مےٚ پانے مٔلۍ ہٮ۪تمو، چھم سۄ نعمت۔ واے دِلس، واے نبیو تمو۔ چھُس بہٕ لایان لول آلو، از مےٚ لالو بوزتم۔ چھُس بہٕ لایان لول آلو، از مےٚ لالو بوزتم۔ کرت منظور یہِ لول سونُے۔ وۄنۍ مدیٖنس کرت منظور یہِ لول سونُے۔ وۄنۍ مدیٖنس چھم سۄ نعمت ماے دِلس، واے نبیو۔ ہا بہٕ وٕچھِ ہا روضہٕ چون۔ وۄنۍ مدیٖنس نِتمو۔ بہرحال مسلمانو، بہٕ اوسُس عرض کران، اللہ تبارک و تعالیٰ فرماوان، فَأَمَّا مَن طَغَىٰ، ییٚمۍ پروردگار سٕنٛز نافرمٲنی کٔر، ییٚمۍ اللہ تبارک و تعالیٰ سٕنٛز سرکشی کٔر، وَآثَرَ الْحَيَاةَ الدُّنْيَا، دُنیا بسووُن پننِس دِلس اندر، فَإِنَّ الْجَحِيمَ هِيَ الْمَأْوَىٰ۔ تٔمۍ سُنٛد ٹھِکانہٕ چھُ جہنمس اندر۔ فَإِنَّ الْجَحِيمَ هِيَ الْمَأْوَىٰ۔ تٔمۍ سُنٛد ٹھِکانہٕ چھُ جہنمس اندر مسلمانو۔ اس لیے اگر وُنیُک تام اللہ تبارک و تعالیٰ سٕنٛز سرکشی کٔر، ییٚتہِ اوٚڑ کرو توبہٕ مسلمانو۔ کیازِ کہِ بیان کوٚر نبی اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، "من لزم الاستغفار جعلہ اللہ من ضیق مخرجا۔" فرمووُکھ، یُس انسان پابندی سان توبہ استغفار چھُ کران، شاباش، یُس انسان پابندی سان توبہ استغفار چھُ کران مسلمانو، تٔمِس چھُ پرٛٮ۪تھ کُنہِ غم نِش آزاد کران پروردگار۔ تٔمِس چھُ پرٛٮ۪تھ کُنہِ غم نِش نجات دِوان ذاتِ پاکِ حضرت اللہ۔ نبی اکرم صلی اللہ علیہ وسلمو فرمو، تِمو وتو چھُس رِزق سوزان پروردگار، یِمو وتو نہٕ أمۍ سُنٛد وہم و گُمانٕے آسہِ۔ یعنی أمِس چھُ غٲبی مدد کران پروردگار۔ ییٚلہِ اکھ انسان توبہ استغفار چھُ کران مسلمانو، کیازِ کہِ نبی اکرم صلی اللہ علیہ وسلمو فرمو، ییٚمِس انسانس یہِ چھُ پسند کہِ مےٚ گژھِ میدانِ محشرس اندر پروردگار نیک نامہ اعمال دیُن، یعنی بہٕ گژھٕ لبُن قیامتس اندر پنُن نامہ اعمال رُت، واریاہ اصل نیک نامہ اعمال گژھٕ بہٕ لبُن قیامتس اندر۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، یُس زیادٕ استغفار چھُ کران دُنیاہس اندر، یُس زیادٕ استغفار چھُ کران دُنیاہس اندر، تٔمِس دی پروردگار رُت نامہ اعمال قیامتس اندر۔ امہِ کھۄتہٕ کُس انعام گژھِ آسُن أکِس انسانس، أمۍ پننہِ زندگی اندر توبہ آسہِ کوٚرمُت؟ مسلمانو، نبی اکرم صلی اللہ علیہ وسلم فرمو، تٔمِس انسان سٕنٛدِ خٲطرٕ چھِ جنتٕچ بشارت۔ تٔمِس انسانس چھُ بوزناوان جنتٕچ بشارت کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔمِس انسانس؟ یُس زیادٕ توبہ استغفار چھُ کران، ییٚمہِ سٕنٛدِس نامہ اعمالس منٛز زیادٕ توبہ استغفار چھِ۔ نبی اکرم صلی اللہ علیہ وسلم بوزنو خوشخبری سُہ انسان، فرمووُکھ، تٔمِس چھُ جنتٕچ بشارت دِوان دُنیاہس اندرٕے کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت ابو ہریرہ کران بیان رضی اللہ تعالیٰ عنہ، فرماوان نبی اکرم صلی اللہ علیہ وسلم فرمو کہ مےٚ چھُ پروردگار سُنٛد قسم، بہٕ اوسُس پانہٕ دۄہس 70 لٹہِ، بیٚیِس روایتس اندر چھُ 100 لٹہِ توبہ استغفار کران۔ یہِ گوٚو پیغمبر اسلام، یہِ گوٚو کائناتُک امام، یُس 70 لٹہِ توبہ استغفار اوس کران مسلمانو، یُس گۄناہو نِش پاک اوس، مگر یہِ ٲس اُمت خٲطرٕ تعلیٖم۔ مگر أسۍ چھِنہٕ دۄہس اکہِ لٹہِ تہِ کران توبہ استغفار۔ أسۍ چھِنہٕ دۄہس اکہِ لٹہِ تہِ کران توبہ استغفار مسلمانو۔ اسہِ چھُ مٔشرومُت سورُے۔ بہرحال مسلمانو، نبی اکرم صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، بنی آدم، بنی آدمس اندر چھُ بہترین انسان سُے، ییٚمِس گۄناہ گوٚو، پتہٕ کوٚرُن سۭتی توبہٕ۔ کیازِ کہِ اکھ انسان چھُ گۄناہ کران مسلمانو، أکِس انسانس چھُ گۄناہ سرزد گژھان، مگر بہترین انسان چھُ سُے، ییٚمۍ توبہٕ کوٚر، پتہٕ کوٚرُن سۭتۍ، ییٚمۍ گۄناہ کوٚر، پتہٕ کوٚرُن سۭتی توبہٕ مسلمانو۔ پتہٕ کوٚرُن سۭتی توبہٕ۔ کیازِ کہِ نبی اکرم صلی اللہ علیہ وسلم فرمو، التائب من الذنب، یُس توبہٕ چھُ کران، یہِ چھُ تیُتھُے بنان زن زاو پننہِ ماجہِ نوٚو۔ ییٚلہِ اکھ انسان توبہٕ چھُ کران، سُہ توبہٕ قبول کوٚرُس پروردگارن، سُہ زاو زن ماجہِ نوٚو، زن ٲسۍ تٔمۍ گۄنہٕے کٔرمٕتۍ مسلمانو۔ یہِ چھِ فضیلت، یہِ چھُ توبس عظمت مسلمانو۔ مگر اگر أسۍ خبر کۭتیاہ تہِ گۄناہ کرو، اسہِ چھُنہٕ احساس گژھان۔ مےٚ پٮ۪وان یاد داوود علیہ الصلوۃ والسلام۔ داوود علیہ الصلوۃ والسلام مسلمانو، فرماوان، اکہِ دۄہ سپدیو داوود علیہ الصلوۃ والسلامس خطا۔ فرماوان، اکہِ دۄہ سپدیو داوود علیہ الصلوۃ والسلامس خطا، یعنی گۄنہُک ارتکاب گوٚوس مسلمانو۔ فرماوان، یوٗت چھُ زارو قطار ودان، یوٗت چھُ زارو قطار ودان داوود علیہ الصلوۃ والسلام۔ فرماوان، 40 دۄہ روٗد مسلسل عبادت کران پروردگار سٕنٛدِس دربارس اندر۔ 40 دۄہن روٗد مسلسل عبادت کران پروردگار سٕنٛز۔ سجدٕ ریز گوٚو زٔمیٖنس پٮ۪ٹھ مسلمانو۔ أمِس گوٚو اکھ خطا کہِ 40 دۄہن نہ کھیوٚو نہٕ کینٛہہ اور نہ چیوٚو نہٕ کینٛہہ، صرف اوس سجدس اندر ودان، اے عرش والہِ رۄبا، میون یہِ گۄناہ کر معاف۔ یہِ گوٚو اکھ گۄناہ مسلمانو۔ أسۍ کۭتۍ گۄناہ کران، شُمار روٚستُے اور توبہ تہِ چھُنہٕ، احساس تہِ چھُنہٕ۔ اکھ انسان، نہ، چاے نہٕ کینٛہہ، أمِس چھُ چوٹ لگان۔ اکھ انسان پچھتاوِ پتہٕ قیامتس اندر۔ أکِس انسانس گژھِ پتہٕ پچھتاو قیامتس اندر۔ یہِ تۄہہِ پروردگارس، اے عرش والہِ رۄبا، کاش ژٕ مےٚ 10 منٹن مۄہلت دِیاکھ، بہٕ کرٕ ہا تِمن 10 منٹن تہِ دُنیاہس اندر عبادت۔ مگر سُہ آسہِ وقتٕے گوٚمُت مسلمانو۔ سُہ آسہِ وقتٕے مۄکلیومُت مُسلمانو۔ بہرحال، بہٕ اوسُس عرض کران کہِ داوود علیہ الصلوۃ والسلامس گوٚو گۄناہ سرزد، خطا گوٚو سرزد۔ 40 دۄہن چھُ مسلسل ودان داوود علیہ الصلوۃ والسلام۔ بہرحال مسلمانو، فرمان، یہِ اوس اکھ بُزرگ، یہِ اوس اکھ بُزرگ مسلمانو، فرماوان، سُہ اوس اکھ ڈاکوٗ۔ بُزرگ اکھ اوس، یہِ اوس کران یِمے ژوٗرٕ، یہِ اوس ڈکیتی کران، یہِ اوس پروردگار سٕنٛز نافرمٲنی کران۔ فرماوان، اکھ دۄہ بنیو، أمِس گوٚو دٔریایہِ دجلہٕ کِنۍ سفر۔ دٔریاو کِنۍ گوٚو سفر اور اتہِ پیٚیَس دٔریاو بٔٹھِس کُن نظر مسلمانو۔ اتھ دٔریاو بٔٹھِس پٮ۪ٹھ وٕچھن زٕ کھوزٕر کُلۍ، اکھ اوس تر تازہ سرسبز اور بیاکھ اوس ہوٚکھمُت کھوزٕر کول۔ یہِ بُزرگ کران بیان، فرمان، ییٚلہِ مےٚ یِمن کُلٮ۪ن دۄن نظر پیٚیہِ، ییٚلہِ مےٚ یِمن کُلٮ۪ن دۄن کُن نظر پیٚیہِ مسلمانو، مےٚ وُچھ سرسبز کھٔزٕر کُلِس پٮ۪ٹھ اکھ جانور بیٚہوان، ییٚمہِ پٮ۪ٹھ کھٔزٕر تُلان اور نِوان یتھ ہوٚکھمٕتِس کُلِس کُن۔ ییٚلہِ بہٕ سجووُس، اتھ ہوٚکھمٕتِس کُلِس پٮ۪ٹھ وُچھ مےٚ آما سرُپھ۔ آما سرُپھ، یہِ نہٕ ہٮ۪کان ہورٕ یورٕ ڈٔلِتھ۔ ہُہ جانور انان کھٔزٕر تُلِتھ تٔمۍ أدرِ کُلہِ پٮ۪ٹھ اور دِوان أمِس سرپھس۔ أمِس چھُ پکناوان یِہوے رِزق پروردگار۔ مگر یہِ بُزرگ مسلمانو، أمِس گوٚو احساس۔ دوٚپُن، اے عرشہِ والہِ رۄبا، مےٚ ژےٚ پٮ۪ٹھ ایمان اوٚنمُت۔ بہٕ چھَس ژٕ مانان وحدہ لا شریک خۄداے۔ ژٕ ییٚمِس سرپھس رِزق چھُکھ سوزان، مگر بہٕ کیٛازِ چھُس کران چٲنۍ نافرمٲنی؟ بہٕ بندے خاص بنووتھس، بہٕ چھُسا کران چٲنۍ نافرمٲنی؟ مےٚ چھُنہٕ ژےٚ پٮ۪ٹھ بھروسٕے۔ بہٕ چھُس دپان، ظٲہرن سوزِ نہٕ مےٚ پروردگار۔ فرماوان، غٲبی آواز آیہِ، اے بُزرگا، پروردگار سٕنٛدۍ رحمتٕکۍ دروازٕ چھِ یَلہٕ، پروردگار سٕنٛدۍ توبٕکۍ دروازٕ چھِ یَلہٕ۔ فرمان مسلمانو، أمۍ بُزرگن کوٚر أتھی توبہٕ، أمۍ شخصن کوٚر أتھی توبہٕ۔ فرماوان، یِم أمِس باقٕے سٲتھی ٲسۍ، یِمو دوٚپُس، اے بُزرگا، اے سانہِ سردارا، کیٛاہ ماجرا سپدیو ژےٚ سۭتۍ؟ ژےٚ کوٚرُتھ وۄنۍ خۄدایس سۭتۍ سودا؟ دوٚپنکھ، مےٚ کوٚر وۄنۍ پروردگارس سۭتۍ سودا۔ بہٕ اوسُس کران اوٚتس تام ژوٗرٕ، ڈکیٹی اوسُس کران، مگر مےٚ کوٚر توبہٕ، مےٚ کوٚر سودا ذاتِ پاکہِ حضرت اللہ۔ فرماوان، مسلمانو، یِمو ٲسۍ پلو أنۍمٕتۍ کینٛہہ ژوٗرِ، یِمو ژھٕنۍ یِم سٲری ترٛٲیِتھ۔ دوٚپُکھ، پُشراوو خۄدایس پان، وۄنۍ تھووُکھ اکھ پلو لٲگِتھ، ییٚمِچ نہٕ ضروٗرت ٲسٕکھ۔ فرماوان، وقتا گُزریو، یِمن آو خیال، دوٚپُکھ، چھُنہ صلاح أسۍ کرو کعبٕچ زیارت؟ کیازِ کہِ ییٚلہِ اکھ انسان گۄناہ چھُ کران، پتہٕ چھِ أسۍ تہِ ونان، وۄنۍ گژھٕ ہاو کعبس۔ کیازِ کہِ ییٚلہِ کعبس کُن اکھ انسان اکھ نظر چھُ تراوان، أمۍ سٕنٛدۍ سٲری گۄناہ چھُ معاف کران پروردگار۔ فرماوان، یِمن تہِ آو خیالا۔ دوٚپُکھ، چھُنہ صلاح وۄنۍ کرو کعبٕچ زیارت؟ دٮ۪و سٲنۍ گۄناہ کرِ معاف ذاتِ پاکہِ حضرت اللہ جل شانہ۔ فرماوان، ییٚلہِ یِم درٛاے مسلمانو سفرس اندر، ییٚلہِ یِم درٛاے سفرس اندر مسلمانو، فرماوان، وتہِ اندر سمکھیکھ اکھ خاتوٗن۔ وتہِ اندر سمکھیکھ اکھ خاتوٗن۔ أمِس وٕچھِکھ پلو اتھس کٮ۪تھ۔ أمۍ کوٚر أمۍ خاتوٗنۍ عرض، اے شخصو، یپٲرۍ سفر کرن والیو، تۄہہِ منٛز کُس چھُ فلٲنی انسان؟ تۄہہِ منٛز کُس چھُ فلٲنی بندٕ، ییٚمہِ توبہٕ کوٚر دٔریایہِ دجلس پٮ۪ٹھ؟ فرمونس، اے موج، بٕے چھُس سُہ بندٕ یُس پروردگار سُنٛد نافرمٲنی اوس کران اور مےٚ کوٚر توبہٕ۔ فرمونس، راتھ یہِ گٔیی پلو گٹھٕرۍ اور یہِ چھُس بہٕ صدقہٕ کران۔ یہِ لگی ضروٗرت، کیازِ یِمن ٲس پلون ہٕنٛز ضروٗرت۔ فرمونس، اے خاتوٗن، ژٕ کِتھ پٲٹھۍ زانکھ أسۍ؟ ژٕ کِتھ پٲٹھۍ زانکھ مےٚ؟ فرمونس، اے ڈاکو ہٕنٛدِ سردارا، اے توبہٕ کرن والیا، ییٚلہِ ژےٚ توبہٕ کوٚرُتھ، أتھۍ رٲژ اندر آوُم نبی اکرم صلی اللہ علیہ وسلم خوابس اندر۔ أتھۍ رٲژ اندر آوُم کائناتُک امام صلی اللہ علیہ وسلم خوابس اندر۔ تٔمۍ کوٚر عرض، اے موج، فلٲنی شخصس گژھِ اپٲرۍ سفر، سُہ چھُ بے لباس، تِمن دِزِ لباس صدقس اندر۔ گوٚو ییٚلہِ أمۍ توبہٕ کوٚر، پروردگارن کپٲرۍ سوٗز أمِس لباس مسلمانو؟ پروردگار کپٲرۍ چھُ سوزان رزق؟ پروردگار سٕنٛز رحمت چھِ وسیع۔ اسہِ تہِ کرنٲیِن کعبٕچ زیارت پروردگار۔ ییٚلہِ پروردگار دِنس پٮ۪ٹھ چھُ یِوان، فرماوان، بغدادس اندر ٲس ریٚیہِ، ریٚیہِ گوٚو شوق۔ أمۍ کوٚر دعا، اے عرش والہِ رۄبا، بہٕ کرٕ ہا کعبٕچ زیارت، بہٕ کرٕ ہا کعبٕچ زیارت۔ فرماوان، ریٚیہِ گوٚو شوق۔ یہِ ٲس دپان، وۄنۍ کر واتہٕ بہٕ کعبس اندر، وۄنۍ کوٗتاہ پکہٕ بہٕ؟ فرماوان، پروردگارن دیُت کبوٗترس حُکم، پروردگارن دیُت جانورس حُکم، اے جانورا، بغدادس اندر چھے ریٚیہِ، سۄ تُلُن توتہِ اندر اور ترٛاوُن مکس اندر۔ سۄ کرِ کعبٕچ زیارت مسلمانو۔ گوٚو أمِس ریٚیہِ گوٚو شوق، أمِس اوس تڑپ، بہٕ کرٕ ہا کعبٕچ زیارت، بہٕ کرٕ ہا مدیٖنٕچ زیارت۔ پروردگارن دیُت جانورس حُکم، تٔمۍ تُل توتہِ اندر، واتووُن، نہ لوٚگ پونٛسے اور نہ لٔج ٹِکٹٕے۔ گوٚو پروردگار سٕنٛز رحمت چھِ وسیع مسلمانو۔ پروردگار سٕنٛز رحمت چھِ وسیع۔ مےٚ پیوان یاد حضرت موسیٰ پیغمبر علیہ الصلوۃ والسلام۔ اکہِ مرتبہ پرو درود شریف۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا صلی اللہ علیک یا رسول اللہ وسلم۔ یا نبی چار کر حضلا دستگیری کٔرِو گناہگار۔ صلی اللہ علیک یا رسول اللہ وسلم۔ یا نبی پردٕ تُلِو حضرو یہ جان وند ہاے میری مو۔ صلی اللہ علیک یا رسول اللہ وسلم علیک۔ یا نبی خان سٲنۍ کٔرِو حض آب۔ ساتھ ساتھ چھِ أسۍ دِوان فریاد۔ صلی اللہ علیک یا رسول اللہ۔ یا نبی، أسۍ حض آے فریادی، تۄہہِ سوا کس ونو پنٕنۍ دٲدی۔ صلی اللہ علیک یا رسول اللہ وسلم۔ غمزدو دیو صدا ژنیری مدا، پان بوزان جم رسول خدا۔ صلى الله عليك يا رسول الله وسلم عليك۔ یا یاد النبی حیاتنا، امتس پزِ۔ صلى الله عليك يا رسول الله وسلم عليك۔ نہ، قہوٕ چَمہٕ ہا۔ تھاوُن، ژھُٹراوُن۔ صلى الله عليك يا رسول الله وسلم۔ 4 بجے۔ وۄنۍ پَرو درود السلام نا۔ پتہٕ۔ رسول خدا بے مثال، اللہ اللہ۔ حسینہ سُہ چھُ پُر جمال، اللہ اللہ۔ صلى الله عليك يا لا الله وسلم. صلى الله عليك يا بہرحال مسلمانو، مےٚ پیوٚن فاروق اعظم یاد رضی اللہ تعالیٰ عنہ۔ فرماوان، أمۍ سٕنٛدسٕے خلافتس اندر اوس اکھ شخص وتہِ پکان اور أمِس ٲس شراب بوتل أنٛدٕرۍ۔ مسلمانو، أمِس ٲس شراب بوتل أنٛدٕرۍ، بیبِس اندر ٲسٕس شراب بوتل۔ فرماوان، ییٚلہِ أمِس شخصس نظر پیٚیہِ وقتہٕ کِس حکمرانس کُن، حضرت عمر فاروق رضی اللہ تعالیٰ عنہس کُن، فرمون، از ترٛاوِ نہٕ عمر فاروق، کیازِ کہِ اوس جلیل قدر صحابی۔ فرماوان، أمۍ شخصن کوٚر توبہٕ دِلس اندر۔ فرمونس، اے عرشہِ والہِ رۄبا، وُنیُک تام گٔیم غفلت، وُنیُک تام چوٚم شراب، أزکہِ پٮ۪ٹھ چھُس توبہٕ کران، یتھ شرابس بناو تہٕ دۄد۔ اگر نہٕ ژےٚ شرابس دۄد بنووُتھ، مےٚ مارِ ییٚتی حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ یہِ کرِ مےٚ أتھی قتل۔ فرماوان، ییٚلہِ عمر فاروق برونٛٹھ کُن ووت، فرمونس، اے شخصا، أنٛدٕرۍ کیٛاہ چھُے؟ اے نوجوانا، أنٛدٕرۍ کیٛاہ چھُے؟ فرمونس، اے عمر فاروق رضی اللہ تعالیٰ عنہ، مےٚ چھُ دۄدٕ بوتل أنٛدٕرۍ کِنۍ۔ سبحان اللہ۔ دوٚپنس، نٮ۪بر کڑ۔ ییٚلہِ أمۍ نٮ۪بر کٔڑ، اتھ ٲس بنیمٕژ برابر دۄدٕ بوتل، مسلمانو۔ سبحان اللہ۔ کیازِ کہِ أمۍ کوٚر پوٚز توبہٕ، پزِ دِلہٕ کوٚرُن توبہٕ، سُہ توبہٕ کوٚرُن، امہِ پتہٕ آسہِ تٔمۍ گۄناہ کوٚرمُت۔ یہِ توبہٕ کوٚر قبوٗل ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ جل جلالہ۔ مےٚ پیوٚن یاد حضرت موسیٰ پیغمبر علیہ الصلوۃ والسلام۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس وقتس اندر قحط سٲلی گٔے مسلمانو، بارش رُکٲو پروردگارن، فرماوان، قوم چھُ لمن ہلاکتس کُن۔ موسیٰ علیہ الصلوۃ والسلام سُنٛد قوم آو در خدمت موسیٰ پیغمبر علیہ الصلوۃ والسلام۔ فرمووُس، اے موسیٰ علیہ الصلوۃ والسلام، پروردگارن رُکٲو آسمان پٮ۪ٹھ بارش، اور أسۍ چھِ فاقے فُقرے، سٲنۍ چاروٲے چھِ فاقے فُقرے۔ ژٕ کر پروردگارس دعا، اے عرش والہِ رۄبا، ژٕ کر رحمتِ باران عطا۔ ژٕ کر رحمتِ باران عطا۔ فرماوان موسیٰ پیغمبر علیہ الصلوۃ والسلام، مسلمانو، کٔرۍ سٲری جمع أکِس مٲدانس اندر۔ فرماوان، 70,000 لُکھ گٔے یتھ مٲدانس اندر جمع۔ فرماوان، موسیٰ علیہ الصلوۃ والسلامن کوٚر اعلان، اے میانیو امتیو، یِیِو مٲدانس اندر، ییٚتی کرو توبہٕ، تہٕ بٲرِش ترٛایہِ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ جل جلالہ۔ فرماوان، 70,000 لوٗکھ گٔے مٲدانس اندر جمع۔ 70,000 لوٗکھ گٔے مٲدانس اندر جمع، مسلمانو۔ فرماوان، موسیٰ سپدیو ہم کلام پروردگارس سۭتۍ۔ فرمونس، اے عرش والہِ رۄبا، ژےٚ کیازِ رُکووُتھ رحمتِ باران؟ میٲنۍ اُمتی ہلاک سپدے۔ فرمون پروردگارن سوٗز وحی۔ فرمونس، اے موسیٰ علیہ الصلوۃ والسلام، یِمن 70,000 لُکن اندر چھُ اکھ انسان سُہ، ییٚمِس پروردگار سٕنٛز نافرمٲنی ووتُے 40 ؤری کران۔ فرمونس، اے موسیٰ پیغمبر علیہ الصلوۃ والسلام، یِمو 70,000 لُکو اندر چھُ اکھ انسان سُہ تہِ، ییٚمِس میٲنۍ نافرمٲنی 40 ؤری ووتُے کران۔ تٔمِس ووتُے 40 ؤری گۄناہ کران اور سُہ کڑُن یِمو 70,000 لُکو منٛز الگ، اتھ ترٛاوٕ بہٕ رحمتِ باران۔ اتھ ترٛاوٕ بہٕ رحمتِ باران۔ فرمان موسیٰ پیغمبر علیہ الصلوۃ والسلام کوٚر اعلان، اے میانیو اُمتیو، پروردگار چھُ فرماوان کہ یتھ جماعتس اندر چھُ اکھ انسان، اکھ گۄناہگار شخص، ییٚمِس 40 ؤری ووت پروردگار سٕنٛز نافرمٲنی کران، سُہ نیٖرِو نٮ۪بر، اتھ ترٛایہِ بٲرِش ذاتِ پاکہِ حضرت اللہ۔ فرمان أمِس شخصس توٚر فکرِ کہ پروردگار چھُ مےٚ دِوان ندا کہ اے شخصا، ژےٚ ووتُے 40 ؤری گۄناہ کران، نیر نٮ۪بر۔ مگر مسلمانو، أمۍ کوٚر توبہٕ۔ دوٚپُن، اے عرشہِ والہِ رۄبا، مےٚ 40 ؤرین چٲنۍ نافرمٲنی کٔر، مےٚ 40 ؤرین چٲنۍ سرکشی کٔر، ژےٚ نے بہٕ 40 ؤرین کوٚرتھس ذلیل، وۄنۍ کتہِ کرِہم ییٖتیٛاہن لُکن اندر ذلیل؟ بہٕ چھُس توبہ استغفار کران، بہٕ چھُس توبہ نصوحا کران، آیندہ کرٕ نہٕ بہٕ گۄناہ، اے عرشہِ والہِ رۄبا۔ فرمان ییٚلہِ أمۍ توبہٕ کوٚر، بٲرِش آیہِ آسمان پٮ۪ٹھ مسلمانو۔ ہُم چھِ وۄنۍ مٲدانسٕے اندر اور پروردگارن کوٚر رحمتِ نزولی باران۔ پروردگارن ترٛوو بٲرِش۔ موسیٰ علیہ الصلوۃ والسلامن کوٚر عرض، اے عرش والہِ رۄبا، ژےٚ ونیاوُتھ سُہ شخص نیرِ نٮ۪بر، ییٚتہِ نَے کٕہٕنۍ شخص درٛاو نٮ۪بر، ژےٚ کِتھ پٲٹھۍ ترٛووُتھ رحمتِ باران؟ فرمونس، اے موسیٰ پیغمبر علیہ الصلوۃ والسلام، ییٚمۍ 40 ؤرین میٲنۍ نافرمٲنی کٔر، تٔمۍ بندن کوٚر توبہٕ، تٔمۍ کوٚر پوٚز توبہٕ، تٔمۍ سٕنٛدے وسیلہٕ ترٛوو مےٚ رحمتِ باران۔ سبحان اللہ۔ فرمونس، یِہوے بنیو وسیلہٕ اور مےٚ ترٛوو رحمتِ، یِہوے اوس بارشہِ ٹھوٚر تہِ اور أمۍ سٕنٛدے وسیلہٕ آیہِ رحمتِ باران تہِ۔ موسیٰ پیغمبر علیہ الصلوۃ والسلامن کوٚر پروردگارس عرض، اے عرش والہِ رۄبا، مےٚ ہاے ہا نہ یہِ شخص، مےٚ ہاے ہا نہ یہِ شخص ییٚمہِ وسیلہٕ ژےٚ رحمتِ باران عطا کوٚرُتھ، ییٚمہِ سٕنٛدِ وسیلہٕ ژےٚ رحمتِ باران عطا کوٚرُتھ، اے پروردگارا۔ مگر پروردگارن فرموس، اے موسیٰ علیہ الصلوۃ والسلام، بہٕ کرن نہٕ یہِ شخص ذلیل، أمۍ کٔر 40 ؤرین میٲنۍ نافرمٲنی، أمۍ کٔر پروردگار سٕنٛز نافرمٲنی 40 ؤرین، یہِ بنیو میون سرکش، مےٚ نہٕ یہِ 40 ؤرین کوٚر ذلیل، وۄنۍ کتھ ہاونی ژےٚ یہِ شخص کُس چھُ؟ کیازِ کہِ پروردگار چھُ ستار العیوب، سُہ چھُ عٲبن ستر کرن وول۔ مسلمانو، اگر اسہِ گژھِ أکِس اکھ نِش غلطی، أسۍ چھِ اُچھالان۔ اگر گامس اندر کٲنٛسہِ غلطی گژھِ، أسۍ چھِ اُچھالان تٔمِس، أمِس گٔے، فلٲنۍ شخصس گٔے غلطی۔ مگر پروردگار وٕچھِو مسلمانو، 40 ؤرین اوس بندٕ گۄناہ کران، تیٚلہِ تہِ کوٚرُس پروردگارن پردٕ، کیازِ کہِ پروردگار چھُ ستار العیوب۔ مگر أسۍ چھا أکِس اکھ پردٕ کران؟ اگر کٲنٛسہِ غلطی گژھِ، أسۍ لاگو پتہٕ وانس پٮ۪ٹھ چھُکاوُن، حمامس منٛز لاگو چھُکاوُن، گرس اندر لاگو چھُکاوُن کہِ فلٲنی شخصس گوٚو گۄناہ۔ زن چھُ سُہ فرشتہٕ، تٔمِس گژھِ نہٕ بِچارس گۄناہ۔ فلٲنی شخصن کوٚر یہِ، فلٲنی کورِ کٔر یہِ غلطی، فلٲنی ماجہِ بیٚنہِ کٔر یہِ غلطی۔ مسلمانو، أسۍ گٔژھۍ پردٕ کرٕنۍ أکِس اکھ، کیازِ کہِ مسلمان اوس مسلمان سُنٛد ٲیٖنہٕ، مسلمان اوس مسلمان سُنٛد شیٖشہٕ۔ امے کوٚر بیان نبی اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یُس انسان کٲنٛسہِ دُنیاہس اندر پردٕ کرِ، یُس انسان کٲنٛسہِ ہٕنٛدِس عٲبس دُنیاہس اندر ستر کرِ، تٔمۍ سٕنٛدِس عٲبس کرِ پردٕ قیامتس اندر پروردگار۔ تٔمۍ سٕنٛدِس عٲبس کرِ قیامتس اندر پردٕ پروردگار۔ بس یِہوٚے حدیث مبارکہ گژھِ یاد تھاوُن مسلمانو، انسان چھُ غلطین ہُنٛدُے۔ یہِ چھا فرشتہٕ، أمِس گژھِ نہٕ غلطی؟ مگر پتہٕ پزِ نہٕ اَسہِ اُچھالٕنۍ۔ غلطی تہِ ہیٚکہِ گٔژھِتھ، مےٚ تہِ ہیٚکہِ وُنہِ ژٔلِتھ بدل کینٛہہ۔ اگر بہٕ تہِ وَنہٕ وُنہِ، فرموو نبی اکرم صلی اللہ علیہ وسلمو، بس آیت پرنٲوِتھ۔ ہٮ۪کان چھُ کُنہِ ساتہٕ مُبلغس تہِ غلطی گٔژھِتھ۔ کُنہِ ساتہٕ ہیٚکہِ رضی اللہ تعالیٰ عنہس انہا گٔژھِتھ۔ پتہٕ لاگو أسۍ ونُن، ہے، مولوی صٲبس لوٚگ نہٕ پرنُے۔ پتہٕ ٲسۍ مولوی صٲبن قرآن تہٕ حدیث یوت بوومُت، مگر تتھ پٮ۪ٹھ کرو نہٕ أسۍ عمل۔ وۄنۍ چھِ اَسہِ یاد، کٔمِس گوٚو فلٲنی جایہِ غلط۔ اگر مولوی صٲبن 100 منٛزٕ 99 کتھٕ ٹھیٖک ونہِ، اکٲے گٔے غلط، أسۍ کرو ہوٚتھۍ أکِس تھپھ۔ کیازِ کہِ اَسہِ چھِ یِہوٚے فطرتٕے مسلمانو۔ اگر اکھ انسان، أمِس اندر خوٗبی خوٗبی چھُ، یہِ چھُ پروردگارن نیک بنوومُت، رُت بنوومُت، پتہٕ گٔے أمِس کُنہِ ساتہٕ اکھ غلطی، بس گامس اندر أمِس پھۄل ہۄل، بس کرنس بدنام بِچارس، یہِ چھُنہٕ پتہٕ یِوان مسجد تہِ کِہیٖنۍ۔ یہِ چھِ سٲنۍ حالت مسلمانو۔ موسیٰ علیہ الصلوۃ والسلامن کریو عرض پروردگارس، اے عرش والہِ رۄبا، مےٚ آیا نہ یہِ شخص، بہٕ کرا أمۍ سُنٛد دیٖدار۔ مگر پروردگارن فرموس، اے موسیٰ، أمۍ کٔر 40 ؤرین میٲنۍ نافرمٲنی، تیٚلہِ تہِ کوٚرُم نہٕ رُسوا، وۄنۍ کتہِ کرن ییٚمہِ اوٚڑ رُسوا؟ اس لیے مسلمانو، مےٚ پیوان یاد حضرت معاذ بن جبل رضی اللہ تعالیٰ عنہ۔ معاذ بن جبل، اکھ مشہوٗر صحابی، فرماوان، أمۍ سٕے کٔر نصیحت کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمونس، اے معاذ بن جبل، ترٛےٚ نصیحت چھُے کران کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنِچ نصیحت، ہر حالس ٲسۍ زِ، ہر وقتہٕ ٲسۍ زِ، ہر حالس اندر ٲسۍ زِ پروردگارس کھوژان۔ یعنی ہر وقتہٕ، ہر ساتہٕ ٲسۍ زِ پروردگار سُنٛد خوف دِلس اندر تھاوان۔ یہِ چھُ نصیحت کران گۄڈنِچ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم نصیحت چھُ کران کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم کہ ہر وقتہٕ ٲسۍ زن پروردگار یاد کران۔ چاہے جلوتس اندر آسہِ کھا، خلوتس اندر آسہِ کھا، پرٛٮ۪تھ وِزِ، ہر وقتہٕ، ہر ساتہٕ ٲسۍ زن یاد کران ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ ہر وقتہٕ ٲسۍ زِ پروردگار سٕنٛز ذکر کران۔ ہر وقتہٕ، ہر ساتہٕ ٲسۍ زِ اللہ تبارک و تعالیٰ سٕنٛز ذکر کران۔ فرمونس، اے معاذ بن جبل، ترٛیٚیِم نصیحت چھُے کران محمد رسول اللہ صلی اللہ علیہ، ییٚلہِ گۄناہ آسی گژھان، ییٚلہِ گۄناہُک ارتکاب آسہِ گژھان، فوراً ٲسۍ زِ توبہٕ کران، فوراً ٲسۍ زِ توبہٕ کران۔ ییٚلہِ گۄناہ آسی سرزد گژھان، گۄناہس اندر مبتلا آسہِ گژھان، فوراً ٲسۍ زِ توبہٕ کران۔ فرمونس، یِم ترٛےٚ نصیحت چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ پیوان یاد بایزید بسطامی رحمت اللہ تعالیٰ علیہ۔ فرماوان بایزید بسطامی علیہ رحمہ کھوٚت اکہِ دۄہ پننِس مکانس کِس چھتس پٮ۪ٹھ مسلمانو، اتہِ ترٛووُن پنُن پان الہِ ہُنٛد، پنُن پان ترٛووُن الہِ ہُنٛد، یہِ اوس وقتُک ولی۔ أمِس گٔے لُکھ وننہِ، اے بایزید بسطامی، کیٛاہ دلیل؟ کیٛاہ دلیل؟ ژےٚ کیٛازِ ترٛووُتھ پنُن پان الہِ ہُنٛد؟ فرمونکھ، میانیو یارو، میانیو دوستو، مےٚ چھِ گٔمژٕ زٕ غلطی، اکھ گٔیم حال حالٕے غلطی اور بیٛاکھ گٔیم لۄکچارس اندر۔ یہِ چھُس پننِس پانس سزا دِوان دُنیاہس اندرٕے۔ پننٮ۪ن گۄناہن ہُنٛد چھُ مےٚ احساس۔ امے ترٛووُم پنُن پان الہِ ہُنٛد مسلمانو۔ أسۍ چھِ راتھ دۄہ گۄناہ کران، مگر احساس چھُنہٕ۔ اس لیے پزِ اَسہِ ہر وقتہٕ، ہر ساتہٕ توبہٕ کرُن مسلمانو۔ ہر وقتہٕ، ہر ساتہٕ پزِ اَسہِ توبہٕ کرُن۔ کیازِ کہِ پروردگار چھُ فرماوان، یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ اے ایمان انن والیو، پروردگارس پٮ۪ٹھ ایمان اونوٕ، نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان انن والیو، کٔرِو توبۃ نصوحا۔ وۄنۍ گٔیوٕ گۄناہ، امے چھُ مےٚ دِژمٕژ شبِ برات، کٔرِو شبِ برٲژ اندر توبہ استغفار۔ یتھ شاعرن کوٚر بیان، عمر راورم در تباہی یا الہی، عمر راورم در تباہی یا الہی۔ کر مےٚ حٲصِل روے سیاہی یا الہی، کر مےٚ حٲصِل روے سیاہی۔ عمر راورم در تباہی یا الہی۔ کر مےٚ حٲصِل روے سیاہی یا۔ عمر سورُے گۄناہ کٔری کٔری وۄنۍ سیاہ موے چھٔتیوم۔ کتھ جوانی گٔے تباہی یا الہی۔ کتھ جوانی گٔے تباہی یا الہی فوقا۔ نَے پشیمان زانٛہہ بہٕ سپدوس، نَے مےٚ زانٛہہ توبے کوٚرُم۔ نَے پشیمان، نَے مےٚ زانٛہہ توبے کوٚرُم، نَے دوٚپُم زانٛہہ یا الہی، یا الہی۔ نَے دوٚپُم زانٛہہ یا الہی۔ عالمس اندر مےٚ ہیوٗ بدکار چھُنہٕ کانٛہہ اے خۄدا۔ عالمس اندر مےٚ ہیوٗ بدکار چھُنہٕ کانٛہہ اے خۄدا۔ کٲنٛسہِ چھَنہٕ یِژھ روے سیاہی۔ کٲنٛسہِ چھَنہٕ یِژھ روے سیاہی۔ عمر راورم در تباہی۔ کر مےٚ حٲصِل۔ یکجا سمو سٲری، دیٖنس چھِ آبیٲری۔ یکجا سمو سٲری، دیٖنس چھِ آب۔ تس پتہٕ پکو سٲری، دیٖنس چھِ آب۔ تس پتہٕ پکو سٲری۔ ترٛاوو نفع تہٕ نۄقصان، قرآن رٹو دل و جان۔ ترٛاوو نفع تہٕ نۄقصان، قرآن رٹو دل و جان۔ گژھِ مشکل کشایی، دیٖنس چھِ آب۔ گژھِ مشکل کشایی، دیٖنس چھِ آب۔ ترٛاوو بغض تہٕ نفرت، گارو ہمیشہٕ سیٚزوت۔ ترٛاوو بغض تہٕ نفرت، گارو ہمیشہٕ سیٚزوت۔ ژلہِ اسہِ دِلن سیاہی، دیٖنس چھِ آب۔ ژلہِ اسہِ دِلن سیاہی۔ یکجا سمو سٲری۔ تس پتہٕ پکو سٲری۔ بہرحال، حٲج صٲب پٔرۍ نعت شریٖفا تہٕ دستان کرو ریسٹ۔ أمِس تھٲیِو مایِک سیوٚد۔ ؤلِو آرام سان۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الله، والحمد لله، ولا إله إلا الله، والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله، والحمد لله، ولا إله إلا الله، والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله، والحمد لله، ولا إله إلا الله، والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. غریبم یا رسول الله، غریبم، ندارم در جهان جز تو حبیبم. مرض دارم ز عسیٰ دوایی، مگر الطاف تو باشد طبیبم. بر این نازم که هستم امت تو، گناهگارم لیکن خوش نصیبم. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع الخصال، صلوا على وآله. بۄللہِ کر یو ژےٚ گوٗر گوٗرو، ولو نوٗرو، ولو نوٗرو۔ بۄللہِ کر یو ژےٚ گوٗر گوٗرو۔